آدم علیہ الصلوۃ والسلامن کِتھ پٲٹھۍ لوٚب فرشتن پٮ۪ٹھ فضیلت؟ کمہِ ذٔریعہٕ لوٚبُن فضیلت؟ علمہٕ ذٔریعہٕ۔ کیازِ رۄبن فرمو فرشتن، ہاں، رۄبن فرمو، اللہ تعالیٰ فرمو، "وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔" ییٚلہِ رۄبن ووٚن فرشتن، ہے، بہٕ بناوَن زٔمیٖنس پٮ۪ٹھ اکھ خلیفہٕ۔ وُنہِ اوس اَمہِ ساتہٕ آدم علیہ الصلوۃ والسلام رۄبن بنوومُت؟ ما اوسُن بنوومُت؟ ما اوسُن بنوومُت۔ لیکن رۄبن کیٛاہ ووٚن؟ مےٚ کَتہِ چھُ یہِ بناوُن؟ یہِ کوٚت چھُ مےٚ ترٛاوُن؟ آدم علیہ الصلوۃ والسلامس ٲسا غلطی گٔمٕژ تَمہِ ساتہٕ؟ ما ٲسٕس گٔمٕژ۔ رۄبن کر اوس فٲصلہٕ کوٚرمُت أمِس چھُ وَسُن زٔمیٖنس پٮ۪ٹھ؟ گۄڈَے۔ بس یہِ چھُنہٕ تۄہہِ سمجھ یِوان، یہِ اوس گۄڈٕنیتھٕے ڈِوایِن پلان یُس اوس، تَتھ منٛز اوس گۄڈَے کہِ آدم علیہ الصلوۃ والسلامس کَتہِ چھُ بَسُن؟ زٔمیٖنَس پٮ۪ٹھ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس گوٚو نا بحث کٔمِس سۭتۍ؟ آدم علیہ الصلوۃ والسلامس سۭتۍ۔ تٔمۍ ووٚن نا پَتہٕ موسیٰ علیہ الصلوۃ والسلام آدم علیہ الصلوۃ والسلامس، ہے، اے آدم علیہ الصلوۃ والسلام، تۄہے گوٚو خطا، نتہٕ تۄہہِ ترٛٲیِو أسۍ کَتھ منٛز؟ مشقتس منٛز۔ تٔمۍ ووٚنُس، ہے، یُس رۄبن گۄڈٕنیتھٕے طے اوس کوٚرمُت، ژٕ چھُکھ مےٚ کران تَتھ پٮ۪ٹھ ملامت۔ تٔمۍ بنوو نہٕ تقدیٖر پانس خٲطرٕ بہانہٕ کینٛہہ، لیکن ووٚنُس رۄبس اوس گۄڈَے اَتھ مُتعلق علم۔ اور پتہٕ فرموو رسول اللہ علیہ الصلوۃ والسلامو کہِ موسیٰ علیہ الصلوۃ والسلامن، یہِ زِ آدم علیہ الصلوۃ والسلامن زیوٗن بحث۔ بحث کٔمۍ زیوٗن؟ دیُت نا سا ریٖزن، تۄہہِ آو سمجھ؟ گوٚو ٹھیٖک؟ گوٚو غرض چھُ، یُتھُے پتہٕ رۄبن فرموو یِمن، ہے، بہٕ ہسا بناوَن اکھ خلیفہٕ زٔمیٖنس پٮ۪ٹھ۔ تِمو کوٚرُس یورٕ عرض، "أتجعل فيها من يفسد فيها ويسفك الدماء"، کیٛاہ تُہۍ بنٲوِن تتہِ سُہ یُس اتہِ فساد کرِ اور خوٗن بہاوِ؟ "ونحن نسبح بحمدك ونقدس لك"، أسۍ چھِ تُہنٛد تسبیح کران، تُہنٛدِ حمد و ثنا اور تُہنٛز پٲکی کران بیان۔ "قال إني أعلم ما لا تعلمون"، ووٚنُکھ، بہٕ چھُس زانان تہِ یہِ نہٕ تُہۍ زانان چھِو۔ پتہٕ چھُ امہِ پتہٕ، "وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين"۔ رۄبن ہیٚچھنو تمام چیٖزن ہُنٛد ناو آدم علیہ الصلوۃ والسلام، پتہٕ ووٚنُن فرشتن، تَلہٕ سا ؤنِو یِمن ہُنٛد ناو، اگر تُہۍ پٔزۍ جٲرۍ ٲسِو پننِس ہُتھ کتھِ منٛز۔ تِمو ووٚن، "سبحانك، قالوا سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم"۔ تِمو ووٚن، ہے، اَسہِ چھِ تِژٕے ہن پتہ، یہِ تۄہہِ أسۍ ہیٚچھنٲیِو۔ پتہٕ، "قال يا آدم أنبئهم بأسمائهم فلما أنبأهم بأسمائهم قال ألم أقل لكم إني أعلم غيب السماوات والأرض وأعلم ما تبدون وما كنتم تكتمون"۔ چھُنا؟ اور پتہٕ کیٛاہ فرمووُن؟ پتہٕ چھُ رۄب فرمان، مےٚ ووٚن پتہٕ فرشتن کہِ کٔرِو أمِس برونٛٹھ کنہِ سجدٕ۔ گوٚو آدم علیہ الصلوۃ والسلام سٕنٛز فضیلت کمہِ ذٔریعہٕ گٔے فرشتن پٮ۪ٹھ؟ علمہٕ ذٔریعہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو علمہٕ ذٔریعہٕ کٔر اللہ تعالیٰ ہن فرشتن پٮ۪ٹھ آدم علیہ الصلوۃ والسلام سٕنٛز فضیلت۔ گوٚو یہِ چھِ علمٕچ بیٛاکھ فضیلت۔ اور عبداللہ بن مسعود اوس فرمان، یہِ چھِ دوٚیِم وۄنۍ، عبداللہ بن مسعود اوس فرمان رضی اللہ عنہ ونان، "اغد عالما"، یا تہٕ بن عالم۔ یہِ کُس چھُ کران نصیحت؟ مٲنۍتو اگر عبداللہ بن مسعود صٲب یور یِہن آز مسجد منٛز درس دِنہٕ خٲطرٕ، رضی اللہ عنہ، تِم ونہن أسۍ، أسۍ ونو تِمن نصیحت کٔرِو، تِم ونہن یا تہٕ بٔنِو عالم، گوٚو اکھ، أسۍ ونہو ٹھیٖک، یہِ ہٮ۪کو نہٕ بٔنِتھ کِہیٖنۍ، یوٗتاہ کتہِ عٲلِم۔ ونان "أو متعلما"، نتہٕ کیٛاہ بن؟ نتہٕ بٔنۍ زِ متعلم، نتہٕ بن ہیٚچھن وول۔ "ولا تغد بين ذلك"، درمیان بیٚیہِ بٔنۍ زِ نہٕ، یا بٔنۍ زِ عالم، نتہٕ کیٛاہ بٔنۍ زِ؟ متعلم۔ کینٛہن منٛز چھُ آمُت بوزن وول بٔنۍ زِ۔ آو سمجھ؟ بیٚیہِ بٔنۍ زِ نہٕ، ژوٗرِم بٔنۍ زِ نہٕ کینٛہہ، تیٚلہِ گژھکھ ہلاک۔ گوٚو یہِ اوس فرماوان عبداللہ بن مسعود رضی اللہ عنہ ونان کہِ یا تہٕ بن عالم، نتہٕ بن متعلم، نتہٕ بن ہیٚچھن وول۔ اور ییٚلہِ ہیٚچھِ تیٚلے بنہِ نا پتہٕ عالم۔ گوٚژھ تُہۍ کانٛہہ وَنہِ، بہٕ بنہٕ ڈایریکٹ عٲلِم، نہ، بہٕ کھسہٕ ڈایریکٹ یوٗٹیوٗبَس پٮ۪ٹھ گۄڈَے پرناونہِ، بہٕ ہیٚچھِ تٔتھی۔ اور ابو الدرداء اوس فرماوان رضی اللہ عنہ، فرماوان اوس، "العلم بالتعلم"، فرماوان اوس، علم ہسا چھُ یِوان ہیٚچھنہٕ ذٔریعہٕ، محنت کرنہٕ ذٔریعہٕ۔ "والحلم بالتحلم"، بُرٕدبٲری ہسا چھِ یِوان ییٚلہِ اکھ انسان بُرٕدبٲری اختیار کرِ، اتھ خٲطرٕ تہِ ییٚلہِ یہِ محنت کرِ۔ "ومن يتحر الخير يؤته"، یُس خٲر ژھانٛڈِ، تٔمِس چھُ خٲر یِوان عطا کرنہٕ۔ "ومن يتوق الشر يوقه"، یُس شر نِش بچنٕچ کوٗشِش کرِ، یہِ چھُ شر نِش بچاونہٕ یِوان۔ آو سمجھ؟ گوٚو ہر کانٛہہ چیٖز چھُ أکِس اِنسانَس محنتہٕ سۭتۍ حٲصِل گژھان۔ اور گۄڈٕ چھُ کیٛاہ؟ رۄب سُنٛد فضل، رۄب سٕنٛز عنایت، لیکن پتہٕ کیٛاہ چھُ؟ سۭتۍ سۭتۍ چھِ أکِس اِنسانَس محنت تہِ کرٕنۍ۔ گوٚو ابو الدرداء صٲبن تہِ کیٛاہ ووٚن؟ "العلم بالتعلم"، علم ہسا چھُ یِوان کَمہِ ذٔریعہٕ؟ ہیٚچھنہٕ ذٔریعہٕ۔ لوکل أکِس مسجد منٛز حظ ووٚن، تَتہِ اوس خطیٖب تہٕ وۄنۍ چھُ خطبہٕ دِوان، "إن الحمد لله نحمده ونستعينه"، سورُے خطبہٕ، وۄنۍ چھُ یہِ عربی پٲٹھۍ وَنان۔ وَنان أمۍ ووٚن أتھۍ منٛز، "ڈبل کلِک کٔرِو سا۔" کٔمۍ ووٚن؟ عربی پٲٹھۍ حظ ووٚن، "انقر نقرتين"، ڈبل کلِک کٔرِو۔ بہٕ چھُس وَنان، أمۍ کیٛاہ ووٚن یہِ ڈبل کلِک کٔرِو؟ تۄہہِ چھِ پَتہ تٔمِس کیٛاہ اوس گوٚمُت؟ تٔمِس اوس گوٚمُت، تٔمۍ اوس تُلمُت کٔمۍ تام ویب سایٹہِ پٮ۪ٹھ کیٛاہ کٔرِتھ؟ کاپی کٔرِتھ تہٕ کوٚرُن نا پیسٹ، تَتھ اوسمُت سُہ ڈبل کلِک تہِ تٔتھی آمُت۔ تٔمۍ نیوٗ کیٛاہ پٔرِتھ؟ سُہ تہِ، تٔمۍ ووٚن ہُمن کھۄتہٕ کیٛاہ؟ ڈبل کلِک کٔرِو سا اَتٮ۪ن۔ چھُنہ؟ اور ییٚتہِ تہِ چھُنہ گژھان، یہِ اوس مےٚ وَنان اکھ دوس پَنُن، سُہ چھُ أکِس علاقَس منٛز بَسان، ژوڈرِس منٛز ؤنۍتو۔ تِمَن اوس برونٛٹھ گوٚمُت اکھ خطیٖب تور۔ تٔمۍ ٲس بیٚیِس نِش کٔرمٕژ تیٲری، ووٚن، مےٚ ہسا بوٗزمُت آخری صٲبُن یا کٲنٛسہِ ہُنٛد واز بوٗز نا تٔمۍ، تٔمۍ اوس پوٚرمُت سُہ اننت ناگَس منٛز۔ وۄنۍ چھُنہ سُہ ہور گوٚمُت خطبہٕ دِنہِ، تٔمۍ ووٚن تِمَن، "اننت ناگ کیو لوٗکو۔" کَتہِ ووٚنُن؟ تٔمِس گوٚمُت یہِ چینج اَتھ کَرُن کیٛاہ؟ یہِ اوس وَنان مُبشر صٲب، ووٚن، اَکہِ دۄہ یُتھُے اَکھ خطیٖب گوٚو نا خطبہٕ دِنہِ، تٔمِس ٲس نا کاپی کٔرمٕژ، سُہ اوسمُت حجَس گوٚمُت۔ کیٛاہ اوسُس گوٚمُت؟ ہُہ گوٚو نا ہور، ووٚنُکھ، "اوترٕ ییٚلہِ بہٕ حجَس اوسُس۔" ہُم چھِ وَنان، "یہِ پٔتمہِ جُمعہ تہِ ییٚتہِ اوس، یہِ کَر اوس حجَس؟" تٔمۍ کیٛاہ اوسمُت کوٚرمُت؟ تٔمۍ اوس ووٚنمُت، گوٚو کاپی کرنس تہِ کیٛاہ گژھِ آسٕنۍ؟ عقل تہِ گژھِ نا أمِس آسٕنۍ۔ دوٚپُس، ہے، نتہٕ وَنی خبر کیٛاہ کیٛاہ۔ دوٚپُس، ہے، غرض چھُ کہِ، یعنی، یہِ اوسُس بہٕ وَنان تۄہہِ، أکِس اِنسانَس کیٛاہ چھُ، مرنہٕ کِس دمس تام چھُ أکِس اِنسانَس ہیٚچھُن۔ آو سمجھ؟ اکھ اِنسان کوٗتاہ چھُ، مطلب، کینٛہہ چیٖز یُس اکھ اِنسان 10 ؤری برونٛٹھ أمۍ ووٚنمُت آسہِ نا، پتہٕ چھُ یہِ 10 ؤری گٔژھِتھ پانسٕے رد کران، وَنان چھُ، مےٚ ہسا وَنیو فلٲنۍ وِزِ یِتھ پٲٹھۍ چیٖز، یہِ نسا چھُنہٕ صحیح، یہِ چھُنہٕ صحیح۔ اور واریاہو چھُ رد، یعنی واریاہو چھُ رجوع کوٚرمُت واریاہو چیٖزو نِش سانیو اسلافو منٛز 20 ؤری گٔژھِتھ، 25 25 ؤری گٔژھِتھ۔ أسۍ ہسا چھِ آز تام یہِ راے تھاوان، یہِ نسا چھُنہٕ وۄنۍ صحیح، اَسہِ ہسا ووت حدیٖث۔ مثال، امام مالک رحمۃ اللہ علیہ، سُہ اوس وَنان کہِ کھۄرچَن اونٛگجَن ہٕنٛدِس خلالَس مُتعلِق۔ سُہ اوس وَنان، اَتھ مُتعلِق چھُنہٕ کانٛہہ حدیٖث آمُت۔ پَتہٕ ییٚلہِ تٔمِس آو اَکھ شاگرد، دوٚپنَس، مےٚ حظ چھُ حدیٖث اَتھ مُتعلِق بوٗزمُت۔ پَتہٕ ییٚلہِ امام مالک صٲبَن بوٗز نا سُہ حدیٖث، تٔمۍ کوٚر رجوع، ووٚنُن، بہٕ اوسو تۄہہِ آز تام یِتھ پٲٹھۍ فتوا دِوان، وۄنۍ ہسا چھُ یِتھ پٲٹھۍ، حدیٖث ہسا چھُ یِتھ پٲٹھۍ۔ امام مالک رحمۃ اللہ علیہ۔ گوٚو، تہِ غرض چھُ کہِ أکِس اِنسانَس چھُ علم روزُن حٲصِل کران۔ گوٚو، یِم چھِ فضیلت۔ کیٛاہ کیٛاہ کوٚر اَسہِ ذِکِر؟ اَسہِ کوٚر ذِکِر کہِ، یعنی، علم کَتھ چھِ أسۍ وَنان؟ علم شرعی۔ علم چھُ علم شرعی، اور تَتھ مُتعلِق وٕچھ اَسہِ کہِ ابن القیم صٲب کیٛاہ وَنان چھُ، شیخ الاسلام ابن تیمیہ صٲب کیٛاہ وَنان چھُ، اور باقٕے۔ اور دوٚیِم وٕچھ اَسہِ کہِ علمٕچ فضیلت کیٛاہ چھِ، قرآنَس منٛز کیٛاہ کٔر رۄبَن علمٕچ فضیلت ذِکِر، اور احادیث مبارکَن منٛز کیٛاہ کٔر، یعنی مختصر مختصر چیٖز کہِ رسول اللہ علیہ الصلوۃ والسلامو کیٛاہ کوٚر ذِکِر، اور بیٚیہِ سلفو سانیو کیٛاہ چھُ اَتھ علمَس مُتعلِق ووٚنمُت مختصر۔ نَتہٕ چھُ اَتھ مُتعلِق واریاہ طویٖل۔ مفتاح دار السعادہ چھِ ییٚتھی، تُہۍ ہیٚکِو سۄ پٔرِتھ۔ تَمہِ خٲطرٕ چھُ مگر عربی ہیٚچھُن، چھُنہ؟ اس لیے چھُ علم حٲصِل کَرُن۔ یِم مسجد ہِنٛدۍ انتظامیہ آسَن، یِمَن کیٛاہ چھُ کَرُن؟ یعنی مسجد چھِنہ بناوٕنۍ فعال، یعنی مسجد منٛز چھِ نٮ۪ماز پَرٕنۍ، لیکن مسجد منٛز چھِ درس و تدریس تہِ، درس و تدریس قیام گژھِ گژھُن۔ تھٔدۍ تھٔدۍ چیٖز چھِنہٕ پَرٕنۍ کینٛہہ، بلکہِ اربعین نووی، 42 حدیث پَرو تَمیُک، پَتہٕ پَرو عمدۃ الاحکام، پَتہٕ پَرو بلوغ المرام، پَتہٕ پَرو باقٕے باقٕے چیٖز، چھِنہ؟ یِتھَے پٲٹھۍ پَرو یُس ٲخری پارٕ چھِنہ آسان، 30ہِم پارٕ، تَمہِ کٮ۪ن یِمَن سوٗرَن ہُنٛد ترجمہٕ پَرو۔ لیکن پننُے تفسیٖر ما کرِ، یَتھ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ بِگ بینگ تھیوری اور فلٲنۍ فلٲنۍ تھیوری، تِم چھُنہٕ وَنُن، بلکہِ وَنُن چھُ سیوٚد، اَمیُک ترجمہٕ چھُ یِتھ پٲٹھۍ، یُتھ اکھ اِنسان ٲخرتَس خٲطرٕ تیٲری کرِ۔ الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. اللہ تعالیٰ ہس کُن تعریفات، یُس وحدہ لا شریک چھُ، اور بیٚیہِ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ، یِمو پتہٕ بیٚیہِ کانٛہہ رسول، بیٚیہِ کانٛہہ نبی یی نہٕ مبعوث کرنہٕ، اور یِہنٛدِ ذٔریعہٕ اَسہِ اللہ تعالیٰ ہن قرآن و سنت عطا کوٚر، اور تِمے زٕ چیٖز چھِ اَسہِ ہدایتٕکۍ ضامن، اگر أسۍ تِم زٕ چیٖز مضبوٗطی سان رٹو۔ یَتھ چھا ایٖکو، ہیٚکہِ یَتھ بنٛد گٔژھِتھ؟ ہاں؟ سُہ چھا مِشیٖن نفر گوٚمُت اوٗرۍ؟ ایٖکو چھُنہ اَتھ گژھان، یعنی آواز چھِنہٕ مےٚ رِپیٖٹ گژھان۔ آ۔ کٔرِو تُہۍ آرام سان، پرواے چھُنہٕ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو ترٛٲے اَسہِ درمیان زٕ چیٖز، اکھ اللہ تعالیٰ سٕنٛز کِتاب اور بیٚیہِ پَنُن سُنت، یعنی احادیث مبارکہ ترٛٲے اَسہِ تِمو اَسہِ درمیان۔ اور فرمووُکھ، اگر تُہۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹِو، تُہۍ نسا گٔژھِو نہٕ گُمراہ کِہیٖنۍ تہِ۔ وۄنۍ اگر اَسہِ تمام گُمرٲہیو نِش بچُن چھُ، تیٚلہِ چھِ اَسہِ یِمے زٕ چیٖز مضبوٗطی سان رَٹٕنۍ۔ اور یِم زٕ چیٖز کِتھ پٲٹھۍ چھِ رَٹٕنۍ؟ یِم چھِ رَٹٕنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ صحابو رٔٹۍ۔ یِم چھِ سَمجھٕنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ صحابہ یِم ٲسۍ نا، یِم اللہ تعالیٰ ہَن چُنۍ محمد صلی اللہ علیہ وسلم ہٕنٛدِ صحبت خٲطرٕ۔ چھُنہ، ییٚمہِ اُمت منٛز کُس چھُ ساروی کھۄتہٕ ہدایتَس پٮ۪ٹھ، کُس چھُ ییٚمہِ اُمت منٛز محمد رسول اللہ صلی اللہ علیہ وسلم پتہٕ کُس چھُ؟ صحابہ چھِنہ۔ یِنہٕ کانٛہہ وَنہِ بہٕ چھُس، سُہ چھُ گُمراہ یُس وَنہِ بہٕ چھُس ساروی کھۄتہٕ ہدایتَس پٮ۪ٹھ۔ کیٛازِ ییٚمہِ اُمت منٛز چھِ ساروی کھۄتہٕ ہدایتَس پٮ۪ٹھ کم؟ صحابہ۔ کیٛازِ تِمن کٔر تربیت پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے یُس صحابن طعن کرِ، یُس صحابن کرٹیسائز کرِ، سُہ چھُ اصلی کیٛاہ؟ رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِس تربیتس طعن کران۔ اور یِتھِس شخصس نِش کیٛاہ چھُ روزُن أکِس اِنسانس بٔچِتھ؟ یِتھیو شخصو نِش چھُ روزُن بٔچِتھ أکِس اِنسانس۔ بیٚیہِ چھُ یاد اَسہِ تھاوُن، بیٚیہِ چھُنہ یہِ ایٖکو، یعنی یہِ چھُ مےٚ کھران۔ کیٛازِ ییٚلہِ کلاسس منٛز آسہِ اکھ اِنسان، اگر تَتہِ تہِ تھاوو، سکوٗلس منٛز چھُ، کالجس منٛز چھُ زن لیکچر دِوان پروفیسر، پتہٕ تھاوو تٔمِس ایٖکو تَتہِ، تَتہِ گژھِ نا حالت خراب۔ اکھ گوٚو مَزٕ لگنہٕ خٲطرٕ، مثال کانٛہہ لگرایہِ پانس مَزٕ، اَسہِ ہسا چھُ مَزٕ لگان یَتھ، چھُنہ؟ دوٚیِم کیٛاہ گوٚو؟ دوٚیِم گوٚو سمجھ یِنہٕ خٲطرٕ۔ یِتھ پٲٹھۍ چھُ وَنن وول تہِ گژھان ڈِسٹرب تہٕ بوزن والٮ۪ن تہِ چھُنہٕ فِکرِ تران کِہیٖنۍ۔ بہرحال، وۄنۍ تھوڑا بہت چھُو تۄہہِ یِوان سمجھ۔ گوٚو غرض چھُ کہِ رسول اللہ علیہ الصلوۃ والسلامو ترٛوو اَسہِ درمیان قرآن تہٕ بیٚیہِ کیٛاہ ترٛووُکھ؟ سُنت۔ اور یہِ چھُ اَسہِ سمجھُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ کمو سمجھ؟ صحابہ کرامو یِتھ پٲٹھۍ سمجھ۔ اور تیٚلے گژھو أسۍ کامیاب۔ اور یُس یہِ صحابہ چھِنہ، صحابہ ٲسۍتن اور تابعون ٲسۍتن اور اتباع تابعین ٲسۍتن، یِمن چھِ أسۍ ونان سلف۔ کیٛاہ چھِ ونان؟ سلف۔ اور یتھ طریٖقس پٮ۪ٹھ یِمو یہِ قرآن و سُنت سمجھ، تتھ چھِ أسۍ دپان منہج السلف، سلفن ہٕنٛز میتھوڈالجی، سلفن ہُنٛد طریٖقہٕ کار۔ وٕچھ سا، یِہوٚے چھُ اَسہِ فالو کرُن۔ أسۍ چھِ اہل الحدیث۔ کیٛاہ چھِ؟ اہل الحدیث گوٚو قرآن و حدیثس پٮ۪ٹھ عمل کرن وٲلۍ۔ لیکن سٲنۍ میتھوڈالجی کیٛاہ چھِ؟ طریٖقہٕ کار کیٛاہ چھُ؟ سلفن ہُنٛد طریٖقہٕ کار۔ یِتھ پٲٹھۍ سلفو قرآن و سُنت سمجھ، کیٛازِ تِم ٲسۍ نا اہل الحدیث، صحابہ کیٛاہ ٲسۍ؟ تِم ٲسۍ نا قرآن و حدیث مانان۔ تابعون اور اتباع التابعین، تِم ٲسۍ قرآن و حدیث مانان۔ اور تِہُنٛدُے طریٖقہٕ کار، کیٛازِ تِہنٛدِس طریٖقہٕ کارس چھِ، یعنی یُس مجموعی طور پر تِہُنٛد طریٖقہٕ کار چھُ، تتھ چھِ گارنٹی رسول اللہ علیہ الصلوۃ والسلام ہٕنٛدِ طرفہٕ۔ مجموعی طور یُس تِہُنٛد طریٖقہٕ کار اوس۔ گوٚو، یہِ چھُ اَسہِ تھاوُن یاد۔ اور اگر اَسہِ تَمِچ زان حٲصِل آسہِ کَرٕنۍ، تَمہِ خٲطرٕ کیٛاہ چھُ کَرُن أکِس اِنسانَس؟ علم حٲصِل۔ تَمہِ خٲطرٕ چھُ أکِس اِنسانَس علم حٲصِل کَرُن۔ اور تٔتھۍ مُتعلِق چھُ اَسہِ ییٚتٮ۪ن وٕچھُن آز اِنشاء اللہ تعالیٰ۔ کَتھ مُتعلِق؟ علمَس مُتعلِق چھُ اَسہِ وٕچھُن کہِ علمٕچ کیٛاہ فضیٖلت چھےٚ، اور بیٚیہِ اگر اکھ اِنسان علمہٕ نِش دوٗر روزِ، جاہل روزِ، لا علم روزِ، تَمہِ سۭتۍ کیٛاہ کیٛاہ نۄقصانات چھِ أمِس گژھان۔ ٹھیٖک چھا؟ اور اِنشاء اللہ تعالیٰ أسۍ وٕچھو اَتھ منٛز گۄڈٕنیُک چیٖز، وٕچھو أسۍ کہِ علم، یُتھُے أسۍ وَنو نا علمٕچ کیٛاہ فضیٖلت چھِ، مُراد کیٛاہ چھُ علمہٕ نِش، یعنی علم کَتھ وَنو أسۍ؟ کٲشِر پٲٹھۍ کیٛاہ دَپان علمَس؟ نہ، کٲشِر پٲٹھۍ کیٛاہ دَپان علمَس؟ علم۔ ٹھیٖک چھا؟ گوٚو ٹھیٖک؟ کٲشِر پٲٹھۍ چھِ وَنان علمَس کیٛاہ؟ علم۔ لیکن وۄنۍ چھِنہ أسۍ عربی، ہاں، أسۍ چھِ وَنان تَوَے کیٛاہ؟ علم۔ تُہۍ ؤنِو، یہِ ما چھُ بدل کانٛہہ چیٖز، ہاں؟ اَسہِ اوس آسان تَمہِ پَتہ علم اور وۄنۍ لَگہِ اَسہِ پَتہ کیٛاہ؟ علم۔ نہ، بلکہِ یہِ کیٛاہ چھُ؟ یہِ چھُ سی علم یَتھ أسۍ وَنان چھِ۔ لیکن یہِ وٕچھ نا اَسہِ، علمَس چھِ نا مُختٔلِف قٕسٕم، دُنیٲوی علم، ہاں، اور اُخروی اور دیٖنی، ہاں۔ تَمے لحاظ چھُ اَسہِ گۄڈٕ وٕچھُن، یعنی یُس اَسہِ یَتھ گۄڈٕنیُک چیٖز وٕچھو أسۍ کہِ علم کَتھ وَنو أسۍ، یعنی أسۍ کَتھ علمَس مُتعلِق چھِ کَتھ کَران، چھا ٹھیٖک؟ اور دوٚیِم وٕچھو أسۍ پوٚتُس اَمِچ فضیٖلت کیٛاہ چھِ۔ اور سُہ فضیٖلت وٕچھو أسۍ، تَتھ گۄڈٕ وٕچھو أسۍ کہِ رۄبَن کیٛاہ کٔر اَمِچ بیان فضیٖلت قرآنَس منٛز، اور بیٚیہِ پَتہٕ وٕچھو دوٚیِم اَسہِ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ کٔر فضیٖلت اَمِچ بیان، اور ترٛیٚیِم وٕچھو أسۍ کہِ سانیو سلفو کیٛاہ اَتھ مُتعلِق ووٚنمُت علمَس مُتعلِق۔ یِمَے ترٛےٚ چیٖز، گۄڈٕ وٕچھو أسۍ علم کیٛاہ گوٚو، اور پَتہٕ وٕچھو أسۍ ترٛٮ۪ن سیکشنَن تحت، ترٛٮ۪ن حِصَن تحت وٕچھو أسۍ کہِ اَمہِ علمٕچ فضیٖلت کیٛاہ چھِ۔ أسۍ کیٛازِ زانو اَمِچ فضیٖلت؟ تاکہِ أکِس اِنسانَس مِلہِ حِرص، أسۍ کَرو یہِ علم حٲصِل۔ أکِس اِنسانَس مِلہِ حِرص کہِ اَکھ اِنسان کیٛاہ کَرِ؟ علم۔ کیٛازِ أسۍ چھِنہ سٲری اِنشاءاللہ عقل مند چھِنہ أسۍ، عقلہِ وٲلۍ چھِنہ أسۍ۔ اور عقلہِ وٲلِس نفرَس ییٚلہِ کُنہِ چیٖزٕکۍ فوائد وَنان چھِ، فٲیدٕ وَنان چھِس، سُہ چھُنہ سُہ چیٖز کَران۔ اور یُس یعنی کم عقل آسہِ، احمق آسہِ، سُہ چھُ وَنان، سُہ چھُ بوٗزِتھ تہِ وَنان، مےٚ کَتھ کَرُن؟ اوٗرۍ کَرِ محلہٕ منٛز گژھِ اَکھ نفرا آسُن۔ چھُنہ پَتہٕ وَنان تی، وَنان چھِ، مے یوت چھا وۄنۍ کھوٚتمُت یہِ؟ اس لیے غرض چھُ کہِ یُتھُے أسۍ یِم فضائل بوزو، اَسہِ گژھو کیٛاہ؟ اَسہِ گژھِ حِرص مِلُن کہِ أسۍ گژھو علم حٲصِل کَرٕنۍ۔ چھا؟ گوٚو یِہوٚے چھُ اَسہِ وٕچھُن اِنشاء اللہ تعالیٰ۔ اور گۄڈٕنیُک چیٖز چھُ اَسہِ اَتھ منٛز وٕچھُن یِہوٚے کہِ علم کَتھ چھِ أسۍ وَنان؟ یعنی علمہٕ نِش کیٛاہ مُراد چھُ؟ ییٚتٮ۪ن چھِ اَسہِ، یعنی یُس ییٚتٮ۪ن أسۍ کَتھ کَرو، یِتھ پٲٹھۍ وَنان چھِ ابن القیم رحمۃ اللہ علیہ، کَران چھُ ذِکِر ابن القیم رحمۃ اللہ علیہ۔ اوٚتام بوٗزوٕ نا تۄہہِ ابن القیم صٲبنہِ کِتابہِ ہُنٛد ناو؟ ٲسۍ نا وَنان یِم؟ تَتھ کیٛاہ اوس ناو؟ تُہۍ ؤنۍزیو نہٕ کِہیٖنۍ۔ تَتھ کیٛاہ اوس ناو یُس یِمو کِتابہِ ہُنٛد ناو ووٚن ابن القیم صٲب؟ مفتاح دار السعادہ ووٚن نا یِمو؟ ابن القیم صٲب چھُ وَنان أکِس پننہِ کِتابہِ منٛز، تَتھ چھُ ناو اعلام الموقعین۔ اعلام الموقعین، یا تَتھ چھِ أڑۍ وَنان اعلام الموقعین، دۄنوَے ناو چھِ صحیح۔ تَتھ منٛز وَنان چھُ سُہ، وَنان امام احمد رحمۃ اللہ علیہ ہسا فرمو، امام احمد بن حنبل فرماوان چھُ رحمۃ اللہ علیہ، وَنان، دین النبی محمد آثار۔ وَنان کہِ محمد صلی اللہ علیہ وسلم ہُنٛد دیٖن ہسا چھُ آثار۔ آثار مطلب گوٚو یُس اَسہِ نِش نقل آو کرنہٕ، یُس اَسہِ نِش واتناونہٕ آو، حدیث۔ نعم المطیة للفتى الاخبار۔ وَنان بہتریٖن سوٲرۍ ہسا چھِ أکِس اِنسانَس خٲطرٕ اخبار، خبر۔ خبر مطلب گوٚو یۄس اَسہِ نقل آو کرنہٕ رسول اللہ علیہ الصلوۃ والسلام نِش، قرآن و سنت۔ یہِ چھِ ساروی کھۄتہٕ بہتریٖن سوٲرۍ۔ کوکُن واتنایہِ أمِس یہِ سوٲرۍ؟ آخرتس کُن، رۄبس کُن۔ لا تخدعن عن الحديث وأهله، یہِ نہٕ سا دھوکھس منٛز یِکھ ژٕ ترٛاونہٕ، ہرگز تہِ یِن ژٕ دھوکھس منٛز یِکھ ترٛاونہٕ حدیثس نِش اور حدیث والٮ۪ن نِش۔ یعنی یِنہٕ کانٛہہ دھوکہٕ دِیی ژےٚ، دھوکھس منٛز ترٛاوی ہے، یہِ ما چھی غلط، یِم حدیثس پٮ۪ٹھ عمل کرن وٲلۍ چھی۔ نہ، فالرأي ليل والحديث نهار۔ وَنان رأے، یُس اکھ اِنسان پنٕنۍ رأے دی، پننہِ ذہنٕچ رأے دی، وَنان سۄ چھِ رات اور حدیث چھُ دۄہ۔ حدیث کیٛاہ چھُ؟ آو سمجھ؟ اکھ اِنسان کرِ پسند کہِ سۄ وتھ یۄس خطرناک وتھ آسہِ، سۄ کرٕ بہٕ راتھ کیُتھ طے کِنہٕ دۄہلہِ؟ دۄہلہِ۔ آو سمجھ؟ گوٚو فرماوان، رأے چھِ آسان اِنسان سٕنٛز راتھ اور حدیث کیٛاہ چھُ؟ دۄہ۔ ولربما جهل الفتى طرق الهدى والشمس طالعة لها أنوار۔ وَلہٕ کُنہِ ساتہٕ ہسا چھُ، یا ولربما جهل الفتى ہٮ۪کو أسۍ، جهل تہِ ہٮ۪کو پٔرِتھ، جهل تہِ ہٮ۪کو پٔرِتھ۔ وَنان کُنہِ ساتہٕ ہسا چھُ اکھ نوجوان روزان، اکھ اِنسان، فتیٰ چھُ اَتٮ۪ن مُراد نوجوان، سُہ ہسا چھُ کُنہِ ساتہٕ روزان ہدایتٕچو وَتو نِش کیٛاہ؟ یعنی جاہل، لا علم روزان۔ والشمس طالعة لها أنوار۔ اور یہِ حدیث یُس چھُ، قرآن یُس چھُ، آثار یِم چھِ، یہِ ہسا چھُ طلوع گژھن وول آفتاب یتھ روشنی چھِ، ییٚمہِ کہِ روشنی تل أمِس سورُے چیٖز واضح گژھان چھُ۔ یہِ کیٛاہ وَنان چھُ؟ وَنان دیٖن ہسا چھُ رسول اللہ علیہ الصلوۃ والسلام سُنٛد تی یُس اَسہِ تام نقل آو کرنہٕ، یُس اَسہِ تام واتناونہٕ آو قرآن و حدیث چہِ شکلہِ منٛز۔ اور ابن القیم رحمۃ اللہ علیہ فرماوان، وَنان چھُ، بیٚیہِ تہِ ہسا ووٚن کینٛہو اہل علمو، کیٛاہ ووٚنُکھ؟ ووٚنُکھ، العلم قال الله قال رسوله۔ وَنان علم ہسا گوٚو اللہ تعالیٰ ہن ہسا فرمو، اور بیٚیہِ یہِ کٔمۍ فرمو؟ رسول اللہ صلی اللہ علیہ وسلم۔ قال الصحابة ليس خلف فيه۔ اور بیٚیہِ یہِ صحابو فرمو، یعنی یتھ پٮ۪ٹھ صحابن ہُنٛد اجماع آسہِ۔ وٕچھِو، أسۍ چھِنہ وَنان گۄڈٕ علم کتھ وَنو، کیٛاہ وَنان چھُ؟ علم گوٚو یہِ رۄبن فرمو، اور علم گوٚو یہِ رسول اللہ علیہ الصلوۃ والسلامو فرمو، اور علم گوٚو تہِ یہِ صحابو ساروی فرمو۔ ما العلم نسبك للخلاف سفاهة بين النصوص وبين رأي سفيه۔ وَنان علم نسا گوٚو نہٕ یہِ کینٛہہ، ژٕ کَرَکھ اختلاف ظاہر بیوقوٗفی ہٕنٛدِس اندازس منٛز، اَکہِ طرفہٕ آسہِ قرآن و سُنت اور بیٚیہِ طرفہٕ آسہِ کٲنٛسہِ بیوقوٗف نفرٕ سُنٛد کلام۔ یہِ چھُنہٕ علم کینٛہہ، ژٕ وَنَکھ قرآن سُنت چھُ یِتھ پٲٹھۍ، فلٲنۍ بیوقوٗف نفر چھُ یِتھ پٲٹھۍ وَنان۔ نہ۔ كلا، وَنان ہرگز نہٕ، ولا نسب الخلاف جهالة بين الرسول وبين رأي فقيه۔ اور نہ چھُ یہِ علم کہِ اکھ انسان کرِ اختلاف ظاہر کتھ منٛز، یعنی اکہِ طرفہٕ آسہِ رسول اللہ علیہ الصلوۃ والسلام سٕنٛدۍ احادیث اور دوٚیمہِ طرفہٕ آسہِ کٲنٛسہِ فقیہ سُنٛد کلام۔ یہِ آسہِ وَنان یِہوٚے اختلاف اور باقٕے چیٖز، ہاں؟ اور پتہٕ آسہِ یہِ کیٛاہ کران کٲم؟ یعنی یہِ آسہِ زن، یہِ آسہِ انسانن ہُنٛد، فقہاہن ہُنٛد کلام تِتھ پٲٹھۍ پیش کران زن تہِ یہِ قرآن حدیث چھُ۔ اچھا، كلا ولا رد النصوص تعمدا حذرا من التجسيم والتشبيه۔ اور علم نسا چھُنہٕ یہِ تہِ کِہیٖنۍ کہِ اکھ انسان آسہِ عمداً قصداً قرآن و سُنتٕچ نصوص کیٛاہ ترک کران، قرآن چہِ آیتہٕ ترک کران، احادیث ترک کران۔ یہِ آسہِ ونان، اگر بہٕ یہِ قرآن مانہٕ، اگر بہٕ یہِ احادیث مانہٕ، امہِ سۭتۍ ہسا یی رۄب سٕنٛدِ خٲطرٕ جسم لازم۔ مطلب چھُ، یعنی قرآنس منٛز فرمو رۄبن، مےٚ ہسا چھُ دستِ مبارک۔ کانٛہہ نفر چھُ ونان، نہ، بہٕ مانٕے نہٕ یہِ، بہٕ کرٕ اتھ تأویل، بہٕ پھِرٕ اتھ معنی، دست، اتٮ۪ن ہسا چھُ مراد قدرت۔ ونان، نہ، یہِ بہٕ کٔرِو، یعنی یہِ کیٛازِ چھُ ونان؟ یہِ چھُ ونان، اگر بہٕ ونہٕ رۄبس چھُ دستِ مبارک، تٔمِس گژھِ تیٚلہِ مشابہت اسہِ سۭتۍ۔ گوٚو، اتھ بُنیادس پٮ۪ٹھ کیٛاہ چھُ یہِ کران؟ یہِ چھُ قرآنٕچ آیتی أتھی ترٛاوان، یہِ چھُ اتھ معنی پھِران۔ ونان، یہِ گوٚو نہٕ علم۔ کانٛہہ نفر ونہِ، یِہوٚے چھُ علم، مےٚ چھِ تگان احادیث پھُٹراوٕنۍ اور توڑ مروڑِتھ کتھ سۭتۍ؟ امام سٕنٛزِ رایہِ موافق بناوٕنۍ۔ نہ، یہِ چھُنہٕ علم۔ گوٚو، علم کیٛاہ ونان چھُ؟ العلم قال الله قال رسوله قال الصحابة ليس خلف فيه۔ یِمن ترٛٮ۪ن چیٖزن منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف کہِ یِمے چھِ علم۔ کیٛاہ کیٛاہ؟ اکھ اللہ تعالیٰ سُنٛد فرمان اور بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرمان اور بیٚیہِ کمن ہُنٛد؟ صحابہ یہِ مجموعی طور پر ووٚن۔ بہٕ کیٛازِ چھُس وَنان صحابہ یہِ مجموعی طور پر ووٚن؟ کیٛازِ؟ کُنہِ ساتہٕ اوس کانٛہہ صحابی سٕنٛز کانٛہہ راے آسان یَتھ باقٕے صحابہ مخالفت ٲسۍ کران۔ تَمہِ ساتہٕ یی ہا نہٕ تٔمِس صحابی سُنٛد سُہ راے ماننہٕ کِہیٖنۍ تہِ۔ چھا ٹھیٖک مسلہٕ؟ تَوَے چھِ أسۍ وَنان کہِ مجموعی طور پر یہِ صحابن ہٕنٛز عمل یَتھ پٮ۪ٹھ ٲس۔ گوٚو، ژےٚ یی توٚر اَسہِ فِکرِ کہِ علم کَتھ چھِ أسۍ وَنان۔ وٕچھِو تُہۍ، ابن حبان فرماوان چھُ رحمۃ اللہ علیہ، کُس؟ ابن حبان رحمۃ اللہ علیہ فرماوان کہِ یُس حدیث چھُنا، العلماء ورثة الانبیاء، علماء ہسا چھِ انبیاہن ہٕنٛدۍ کیٛاہ؟ وارث۔ ونان چھُ اتھ منٛز، اتھ حدیث کِس شرحس منٛز، ونان چھُ، في هذا الحديث بيان واضح أن العلماء الذين لهم الفضل الذي ذكرنا هم الذين يعلمون علم النبي صلى الله عليه وسلم۔ ونان ییٚلہِ رسول اللہ علیہ الصلوۃ والسلام فرموو نا کہِ علماء چھِ پیغمبرن ہٕنٛدۍ وارث، ونان اتھ منٛز چھُ اسہِ واضح گژھان تِم علماء یِہنٛدِس علمس کیٛاہ یِمن فضیلت چھےٚ۔ آوا سمجھ؟ تِم ہسا چھِ تِم یِم آسن علم تھاوان کتھ متعلق؟ یِمن نبی صلی اللہ علیہ وسلم ہُنٛد علم آسہِ۔ یعنی یُس علم اسہِ نِش ہٮ۪تھ آیہِ کم؟ رسول اللہ علیہ الصلوۃ والسلام۔ تمیُکُے علم یِمن علماہن آسہِ، تِمنٕے چھِ فضیلت۔ دون سائر العلوم، باقی علوم ترٲوِتھ۔ کیازِ رسول اللہ علیہ الصلوۃ والسلام فرمو، العلماء ورثة الانبیاء والانبیاء لم یورثوا الا العلم۔ انبیاہو کیٛاہ ترٛوو پتھ کُن؟ علم، یعنی قرآن و سنت۔ تِمو ما ترٛوو باقی، تِمو ما ہیٚچھنٲے أسۍ کھیتی باڑی کِتھ پٲٹھۍ چھو کرٕنۍ، کُلٮ۪ن کِتھ پٲٹھۍ چھو کٹٲے کرٕنۍ؟ آو سمجھ؟ انجینئرنگ اور ڈاکٹر اور باقی باقی یِم سبجیکٹ ما، تِمن چھُ پنُن فوائد، اللہ تعالیٰ دی تٔمِس تہِ اجر یُس تَمہِ ذٔریعہٕ لُکن نفع واتنایہِ۔ لیکن ییٚتٮ۪ن تہِ یہِ آیہِ فضیلت بیان کرنہٕ، سۄ کتھ ہِوِس علمس چھےٚ؟ یُس علم ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ، سُہ چھُ قرآن اور بیٚیہِ کیٛاہ چھُ سُہ؟ احادیث مبارکن ہٕنٛز شکلہِ منٛز اَسہِ نِش۔ اور بیٚیہِ یہِ صحابو مجموعی طور پر ساروی ووٚن۔ چھا ٹھیٖک؟ یہِ چھُ وَنان ابن حبان رحمۃ اللہ علیہ۔ اور شیخ الاسلام ابن تیمیہ فرماوان رحمۃ اللہ علیہ، فرماوان، العلم الممدوح الذي دل عليه الكتاب والسنة هو العلم الذي ورثته الأنبياء۔ ونان سُہ علم یتھ ہسا تعریف چھِ، یعنی یتھ تعریف آمٕژ چھِ، یتھ پٮ۪ٹھ قرآن و سنت رہنمٲیی اَسہِ کران چھُ، یہِ ہسا چھُ تعریف وول علم۔ سُہ ہسا چھُ سُہ علم یُس انبیاہو پتھ کُن ترٛوو۔ سُہ چھُ سُہ علم یُس کمو ترٛوو پتھ کُن؟ پیغمبرو یُس پتھ کُن ترٛوو۔ اور أسۍ چھِ وٕچھان کہِ امام نووی رحمۃ اللہ علیہ فرماوان، کُس؟ امام نووی۔ امام نوویَس کیٛاہ اوس ناو اصلی؟ یحییٰ۔ کیٛاہ؟ یحییٰ ابن شرف النووی۔ یحییٰ ابن شرف النووی رحمہ اللہ۔ تۄہہِ منٛز کٔمۍ وٕچھ آز میچ؟ سٹیو سمِتھ زٲنِو، سٹیو سمِتھ۔ سُہ کَمہِ ٹیٖمُک پٕلیر؟ آسٹریلیاہُک چھا؟ یہِ چھُ سارنٕے پَتہ۔ یعنی مسلہٕ چھُ وَننُک، یعنی بہٕ اوسُس اوترٕ تہِ وَنان أکِس جایہِ، وٕچھِو، اَسہِ چھِ یِم پٕلیر آسان پَتہ، چھِنہ؟ سٹیو سمِتھ اور بیٚیہِ تہِ باقٕے چھِنہ یِم تِہِنٛدۍ آسان چھُ، پیٹ کمنز، چھِنہ آسان یِم پَتہ اَسہِ؟ کیٛازِ؟ یعنی أسۍ چھِ دُنیا پرست، أسۍ چھِ دُنیاہَسٕے کُن مٲیِل، لیکن یِم چھِ سٲنۍ سلف۔ یُتھُے طالب علم چھُنہ علم لاگان حٲصِل کرُن، مطلب اگر تٔمِس وَنو حدیثس منٛز کیٛاہ چھُے ژےٚ گۄڈٕ پَرُن، سُہ چھُ پَران یِہوٚے اربعون، یَتھ أسۍ وَنان چھِ اربعین نووی، امام نووی صٲبٕنۍ کِتاب اربعین۔ أمِس چھَنہٕ پَتہ امام نووی صٲبُن ناوٕے۔ چھا ٹھیٖک؟ اَسہِ گژھِ پنٕنٮ۪ن سلفن، اَسہِ گژھِ رسول اللہ علیہ الصلوۃ والسلامن کٔژ ازواج مطہرات آسہٕ اَکہِ ساتہٕ؟ یعنی ییٚمہِ ساتہٕ تِمو تشریٖف نیوٗ دُنیا، تَمہِ ساتہٕ ٲسۍ تِمن نَو، ٹوٹل آسَکھ 11۔ تۄہہِ منٛز کُس وَنہِ مےٚ تِہُنٛد ناو؟ أمِس چھُنہ یاد پاوُن، اگر کاکُد دِموس توتہِ پٮ۪ن نہٕ أمِس سٲری یاد۔ یعنی یہِ چھُنہ اہم، یہِ چھُ سۄ انفارمیشن، سۄ معلوٗمات یَتھ پٮ۪ٹھ اللہ تعالیٰ اَسہِ اجر دی۔ اَسہِ گوٚژھ پتہ آسُن رسول اللہ علیہ الصلوۃ والسلامن ہُنٛد نسب نامہٕ عدنانس تام۔ کوٚتن تام؟ 16 پُشتہٕ چھُنہ یِوان عدنانس تام، تَتھ پٮ۪ٹھ چھُ سیرت نگارن ہُنٛد اتفاق عدنانس تام۔ عدنانس ہیوٚر چھُ پتہٕ اختلاف، سُہ گوٚژھ اَسہِ پتہ آسُن۔ چھِنہ أسۍ وَنان محمد ابن عبداللہ ابن عبد المطلب اور پتہٕ ہیوٚر تام ابن ہاشم ابن عبد مناف، چھِنہ أسۍ وَنان؟ یہِ گوٚژھ نہ أمِس آسُن پتہ کوٚتن تام؟ عدنانس تام۔ کیٛازِ؟ یِہوٚے چھَنہ، پگاہ گژھِ نہ أمِس سوال، وَن سا چون پیغمبر کُس اوس صلی اللہ علیہ وسلم۔ ییٚلہِ ییٚتہِ معرفت آسن حٲصِل کٔرمٕژ، تیٚلے ہیٚکہِ جواب دِتھ۔ مےٚ کیٛازِ پرٛژھمو تۄہہِ؟ یعنی ہُم چیٖز آسان اَسہِ سٲری پتہ، گٮ۪وَن والٮ۪ن ہٕنٛدۍ، نژن والٮ۪ن ہٕنٛدۍ اور فلمی ستارن ہٕنٛدۍ اور باقٕے ہن، تِم آسان أمِس سٲری پتہ، لیکن پننٮ۪ن سلفن ہُنٛد ناو آسہِ نہٕ أمِس پتہ۔ مطلب اگر بہٕ تۄہہِ وَنو کہِ سب کانٹِنٮ۪نٹ کٮ۪ن 10 علماہن ہُنٛد ناو ؤنِو سا، یِم بٔڑۍ بٔڑۍ علما ٲسۍ۔ آو سمجھ؟ اِنسان چھُ یاد پاوان، اچھا، اَسہِ کم کم چھِ، وۄنۍ چھَنہٕ کَتھٕے کٔشیٖرِ ہِنٛدٮ۪ن 100 ؤری پرٛٲنۍ کم کم علما ٲسۍ ییٚتہِ۔ انور صٲبنِس خاندانس منٛز، انور صٲب شُپیانی صٲبنِس خاندانس منٛز کم کم علما چھِ پتہٕ برونٛٹھ کُن پٔکۍمٕتۍ۔ أمِس چھَنہٕ پتہ آسان، ہورٕ آسان، یہِ چھُ آسان انتسابٕے یوت کران، بہٕ ہسا چھُس، ہاں، بہٕ تہِ ہسا چھُس قرآن و سُنتس پٮ۪ٹھ۔ ہورٕ چھِنہٕ أمِس مگر سۄ، یہِ حظ یہِ آسان پتہٕ تتھ مُتعلق انفارمیشن، گوٚژھ یہِ اَسہِ گژھِ پتہ تہِ آسٕنۍ۔ امام نووی فرماوان، ونان، اگر ہسا کانٛہہ نفر وصیت کرِ مرنہٕ وِزِ، سُہ وَنہِ کہِ بہٕ ہسا چھُس وصیت کران کہِ میانہِ مالہٕ منٛز دیٖزیو ترٛیٚیِم حصہٕ علماہن۔ کمن دیٖزیو؟ علماہن دیٖزیو ترٛیٚیِم حصہٕ میانہِ مالہٕ منٛزٕ۔ ونان، یہِ ہسا گژھِ کمن؟ تِمن علماہن یِم ہسا تفسیٖرُک علم آسن تھاوان، فقہُک علم آسن تھاوان، حدیثُک علم آسن تھاوان۔ اور بیٚیہِ یِم تَتھ پَتہٕ ہُم سپورٹ چھِ، اصول الحدیث، اصول التفسیر، اصول الفقہ۔ باقٕے نہ سا تَرِ نہٕ یہِ پراپرٹی کٲنٛسے۔ تۄہہِ سمجھ یِوان کیٛاہ؟ وَنان کیٛازِ کہِ یِمَے چھِ علما۔ یہِ اگر کانٛہہ انجینئر آسہِ، سُہ تہِ زَن گژھِ کھڑا ہے، بہٕ تہِ ہسا چھُس عٲلِم۔ کیٛازِ تٔمِس تہِ چھُنہ اَکہِ فنٕچ مہارت چھَس نہ۔ ڈاکٹر زَن گژھِ کھڑا ہے، بہٕ تہِ ہسا چھُس، سُہ تہِ چھُنہ عٲلِم، لیکن تٔمِس تَرِ نہٕ أمۍ سٕنٛدِ وصیت منٛز، کیٛازِ کہِ علما کم چھِ شریعت چہِ نظرِ منٛز، قرآن و سنتُک یِمن نِش فہم آسہِ۔ وۄنۍ وَنو اَتہِ وَنو بہٕ تۄہہِ بیٛاکھ چیٖز، تۄہہِ چھِ پَتہ، وَنان اگر کانٛہہ نفر وَنہِ، میانہِ مالہٕ منٛز، مرنہٕ وِزِ چھِنہ وصیت کانٛہہ کران، میانہِ مالہٕ منٛز ہسا دِیِو ترٛیٚیِم حصہٕ یَتھ علاقَس منٛز تٔمِس نفرَس یُس ساروی کھۄتہٕ عقل مند آسیو۔ کیٛاہ وَنہِ؟ میانہِ مالہٕ منٛز دیٖزیو ترٛیٚیِم حصہٕ تٔمِس یُس ساروی کھۄتہٕ کیٛاہ آسیو؟ عقل مند۔ کٔمِس دِمو؟ وۄنۍ کِتھ کٔنۍ ژھانٛڈون عقل مند؟ کٔرِو حظ غور و فِکر پننہِ جایہِ۔ وَنان علماء، یُس اَتہِ ساروی کھۄتہٕ زاہد آسہِ، کیٛاہ آسہِ؟ یُس دُنیا نِش بے رغبت آسہِ اور تٔمِس مقصد کیٛاہ آسہِ؟ آخرت۔ سُے چھُ عقل مند ساروی کھۄتہٕ۔ تٔمِسٕے ہسا دِمو أمۍ سٕنٛدِ مالہٕ منٛز کٔژِم حصہٕ؟ ترٛیٚیِم حصہٕ۔ تۄہہِ آو سمجھ؟ اس لیے أسۍ چھِ سٲری بیقل۔ کیٛازِ؟ أسۍ چھِ پَنُن مقصد کیٛاہ بَناوان؟ دُنیا۔ دُنیا چھُنہٕ أتھی ترٛاوُن کینٛہہ، لیکن مقصد چھُ پَنُن بَناوُن کیٛاہ؟ آخرت۔ گوٚو غرض چھُ کہِ اَسہِ کیٛاہ توٚر وۄنۍ ییٚتٮ۪ن فِکرِ، یُس اَسہِ ذِکر کوٚر، چاہے ابن القیم صٲبُن کلام ذِکر کوٚر، چاہے امام احمد صٲبن کیٛاہ ووٚن رحمہ اللہ، اور اَسہِ ووٚن کہِ شیخ الاسلام ابن تیمیہ صٲب کیٛاہ فرماوان چھُ، اور امام نووی رحمۃ اللہ علیہ کیٛاہ فرماوان چھُ۔ اَمہِ تَل کیٛاہ توٚر فِکرِ؟ خلاصہٕ چھُ یِہوٚے کہِ علم چھُ سُے، یہِ رۄبن فرموو اور یہِ رسول اللہ علیہ الصلوۃ والسلام فرموو اور یہِ صحابن نِش اَسہِ تام نقل آو کرنہٕ اور یہِ پتہٕ تَمہِ نِش اخذ آو کرنہٕ، سُے چھُ علم۔ سُے چھُ کیٛاہ؟ علم۔ اور ییٚلہِ أسۍ وۄنۍ فضیلت برونٛٹھ کُن وٕچھو، سۄ وٕچھو أسۍ تَمے علمٕچ۔ سۄ وٕچھو أسۍ تَمے علمٕچ۔ گوٚو نا اَسہِ کلیئر؟ انشاء اللہ تعالیٰ۔ وۄنۍ چھُ اَسہِ وٕچھُن کَتھ مُتعلِق؟ وۄنۍ کیٛاہ چھُ اَسہِ وٕچھُن؟ یہِ اوس اَسہِ گۄڈٕنیتھ وَنان کہِ علم، یعنی یَتھ علمَس مُتعلِق أسۍ فضیلت وَنو، سُہ کُس ہیوٗ علم چھُ؟ توٚر نا وۄنۍ فِکرِ اَسہِ؟ توٚر نا فِکرِ سُہ کُس ہیوٗ علم چھُ؟ اچھا، وۄنۍ چھِ اَسہِ وٕچھِنۍ دوٚیِم اَتھ منٛز کیٛاہ، اَمہِ علمٕچ فضیلت کیٛاہ چھِ؟ اَمہِ علمٕچ، یعنی علمِ شرعیٕچ فضیلت کیٛاہ چھِ؟ قرآن و سُنتُک علم یُس حٲصِل کَرِ، اَتھ کیٛاہ فضیلت کٔر بیان رۄبَن اور اَتھ کیٛاہ فضیلت کٔر بیان رسول اللہ صلی اللہ علیہ وسلمو اور اَتھ کیٛاہ فضیلت کٔر بیان کَمو؟ سانیو اسلاف۔ ٹھیٖک چھا؟ سۄ فضیلت بیان کرنہٕ برونٛٹھ وَنہٕ بہٕ تۄہہِ ابن القیم صٲبُن اَکھ بہتریٖن کلام، یُس ابن القیم صٲب چھُ وَنان مدارج السالکینس منٛز۔ کَتھ منٛز؟ اور یُس یہِ کلام چھُ نا، یہِ وَنہٕ بہٕ تۄہہِ جلدی جلدی پَہَم، لیکن یہِ چھُ تیُتھ کلام، یہِ ہٮ۪کو دۄہَس تہِ پٔرِتھ۔ کیٛاہ ہٮ۪کو پٔرِتھ؟ لیکن تُہۍ بوٗزِو وۄنۍ مۄختصر، اَمہِ سۭتۍ یِیو تۄہہِ، اَتھ یِیو تۄہہِ لطف بوزنَس۔ کیٛاہ یی؟ کیٛاہ یی بوزنَس؟ لطف۔ وٕچھِو تُہۍ۔ وَنان ابن القیم چھُ وَنان مدارج السالکینس منٛز۔ اوٚتام کَمہِ کِتابہِ ہُنٛد ناو وَنیو یِمو؟ مفتاح دار السعادہ۔ مےٚ کَمہِ کِتابہِ ہُنٛد ناو ووٚن تَمہِ پَتہٕ؟ اعلام الموقعین۔ کیٛاہ ووٚن مےٚ؟ اعلام الموقعین۔ وۄنۍ کۄس کِتاب ؤنۍ مےٚ؟ مدارج السالکین۔ مدارج السالکین۔ وَنان ابن القیم چھُ وَنان مدارج السالکینس، وَنان چھُ العلم ہاد، وَنان علم ہسا چھُ گایِڈ۔ علم چھُ أکِس اِنسانَس رہنمٲیی کَرَن وول۔ چھُنا؟ علم چھُ أکِس اِنسانَس کیٛاہ کَرَن وول؟ وهو تركة الأنبياء وتراثهم۔ وَنان یِہوٚے چھِ انبیاہن ہُنٛد وراثت۔ انبیاہو چھُ یِہوٚے پَتھ کُن ترٛوومُت۔ اگر کانٛہہ وَنہِ، بہٕ کَرٕ ہا پیغمبر سٕنٛز وراثت حٲصِل، تٔمِس کیٛاہ چھُ تیٚلہِ حٲصِل کَرُن؟ علم۔ وَنان پَتہٕ چھُ وَنان اَمہِ پَتہٕ، وهو حياة القلوب۔ یہِ ہسا چھِ دِلَن ہٕنٛز زِندگی۔ دِلَن ہٕنٛز زِندگی۔ دِل کَمہِ سۭتۍ چھِ زِندٕ گژھان؟ اَمے علمہٕ سۭتۍ۔ کَمہِ علمہٕ سۭتۍ؟ یُس اَسہِ گۄڈَے ووٚن اوٚتانی، قرآن و سُنتُک علم۔ ونور البصائر، وَنان یہِ چھُ چشمَن ہُنٛد گاش یہِ علم۔ وشفاء الصدور، یہِ چھُ سیٖنَن ہٕنٛز شفا۔ یِم تہِ دِلَن منٛز، سیٖنَن منٛز بٮ۪مارِ آسن، شُبہات، شہوات، تَتھ چھُ شفا کَتھ؟ أتھۍ علمَس منٛز۔ وریاض العقول، عقلن ہُنٛد ریاض، یعنی ریاض چھِ أسۍ وَنان باغس تہِ، یَتھ منٛز عقل سیر و تفریح کران چھِ اور بیٚیہِ ییٚمہِ سۭتۍ عقل پۄختہٕ گژھان چھِ، یہِ چھُ سُہ علم۔ ولذة الارواح، اور یہِ چھِ روحن ہٕنٛز لذت۔ اَمہِ سۭتۍ چھِ أکِس اِنسان سٕنٛدِس روحس کیٛاہ مِلان؟ کیٛازِ؟ روح کَتہِ چھُ آمُت؟ روحُک سورُس کیٛاہ چھُ؟ ہیٚرِ۔ اور جسم کَمہِ منٛز درٛاو؟ میٚژِ منٛز۔ اس لیے جسمُک غذا کَتہِ چھُ؟ میٚژِ منٛزٕے نیران۔ اور روحُک غذا سوٗز اللہ تعالیٰ ہن۔ سُہ چھُنہ قرآن و سُنت، گوٚو روحس چھُ اَمہِ سۭتۍ لذت مِلان، روحس چھُ اَمہِ سۭتۍ غذا مِلان۔ وانس المستوحشین، وَنان یِم وحشتس منٛز پیٚمٕتۍ آسن، پریشٲنیو رٔٹمٕتۍ آسن، تِمن چھُ اَمہِ علمہٕ سۭتۍ سکوٗن مِلان۔ ودلیل المتحیرین، یِم حٲرتس منٛز گٔمٕتۍ آسن، تِمن خٲطرٕ چھُ یہِ گایِڈ۔ وَنان، وهو الميزان الذي به توزن الأقوال والأعمال والأحوال۔ وَنان، یِہوٚے چھُ سُہ قرآن و سُنتُکُے علم چھُ سۄ ترٛکٕر، یَتھ منٛز تمام لُکن ہٕنٛز کَتھٕ تہِ یِن تولنہٕ، لُکن ہٕنٛز عملہٕ تہِ یِن تولنہٕ، لُکن ہُنٛد حال تہِ یی تولنہٕ۔ ییٚلہِ أتھۍ علمس مُطٲبِق آسٮ۪کھ، تیٚلے یی تِمن نِش سُہ قبوٗل، نتہٕ نسا یِیَکھ نہٕ تَتھ وزن دِنہٕ کِہیٖنۍ تہِ۔ وهو الحاكم المفرق بين الشك واليقين۔ وَنان، علمٕے ہسا چھُ سُہ فٲصِل یُس شکس اور یقیٖنس درمیان فرق کران چھُ۔ والغي والرشاد، اور علمٕے چھُ سُہ چیٖز یُس گمرٲہی اور ہدایتس درمیان فرق کران چھُ۔ به يعرف الله ويعبد۔ علمہٕ ذٔریعہٕ یی رۄب سٕنٛز پہچان اور علمہٕ ذٔریعہٕ یی رۄب سٕنٛز عبادت کرنہٕ۔ ییٚمِس نہٕ علم آسہِ، سُہ کرِ نہٕ عبادت، سُہ ما ہیٚکہِ عبادت کٔرِتھ، سُہ کیٛاہ کرِ؟ ويذكر ويوحد، علمہٕ ذٔریعہٕ چھُ رۄب سُنٛد ذِکر یِوان کرنہٕ اور علمہٕ ذٔریعہٕ چھُ رۄب کُن یِوان زاننہٕ۔ وبه اهتدى إليه السالكون، یِم ہسا رۄب سٕنٛز وَتھ اختیار کرن وٲلۍ چھِ، تِم چھِ اَمے ذٔریعہٕ وَتھ لبان رۄبس کُن۔ ومن طريقه وصل إليه الواصلون، اَمہِ علمہٕ چے وَتے چھِ واتن وٲلۍ رۄبس نِش واتان۔ اور اَمہِ پتہٕ فرماوان، وهو إمام، وَنان علم ہسا چھُ امام، والعمل تابع، اور عمل چھِ اَتھ کیٛاہ؟ تابع۔ علم چھُ امام، عمل چھَس کیٛاہ؟ مأموم۔ وهو قائد، علم چھُ قائد، برونٛٹھ برونٛٹھ پکن وول۔ والعمل تابع، عمل چھِ اَتھ أمِس قائدس پتہٕ پتہٕ پکن واجِنۍ۔ وهو الصاحب في الغربة، قرآن و سُنتُک علم چھُ، ییٚلہِ یہِ کُنُے زوٚن آسہِ، اَتھ منٛز چھُ أمِس یہِ سٲتھی بنان۔ والمحدث في الخلوة، ییٚلہِ یہِ کُنُے زوٚن آسہِ، یہِ چھُ أمِس سۭتۍ کتھ کران۔ عبداللہ بن مبارک صٲبَس ووٚنُکھ نا، ووٚنہَس، ہے، تُہۍ چھِو سلام پھِران، تُہۍ چھِو وۄتھان تہٕ نیران، تُہۍ کیٛازِ چھِو نہٕ اَسہِ سۭتۍ بیٚہوان؟ ووٚنُس، بہٕ چھُس صحابن سۭتۍ بیٚہوان گرِ۔ کَمن سۭتۍ چھُس بیٚہوان؟ رسول اللہ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن صحابن سۭتۍ چھُس بیٚہوان۔ سُہ کیٛاہ اوس گرِ پران؟ احادیث رسول اللہ علیہ الصلوۃ والسلام، صحابن ہٕنٛدۍ اقوال اوس پران۔ اس لیے علم چھُ أمِس، ییٚلہِ یہِ کُنُے زوٚن آسہِ، أمِس چھُ یہِ کتھ باتھ کرن وول سٲتھی بنان۔ والکاشف فی الشبہہ، اور ییٚلہِ اگر أمِس شک، شکوک و شبہات گژھن، یہِ علم چھُس شکوک و شبہات کیٛاہ کران؟ دوٗر کران أمِس نِش۔ اور ونان مذاکرتہ تسبیح، ونان یُس علمس رِوایز کرِ نا کٲنٛسہِ سۭتۍ، ونان یہِ چھِ تسبیح۔ زن تہِ چھُ یہِ کیٛاہ کران؟ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ تتھ دی نا اللہ تعالیٰ اجر۔ یِتھے پٲٹھۍ ییٚلہِ یہِ رِوایز کرنہٕ خٲطرٕ کٲنٛسہِ سۭتۍ سبق دۄہرایہِ، أمِس چھُ زن چھُ یہِ رۄب سٕنٛز تسبیح کران۔ والبحث عنہ جہاد، اگر کانٛہہ علم ژھانٛڈِ، یہِ چھُ رۄب سٕنٛدِ وتہِ منٛز لڑان۔ وطلبہ قربہ، علم طلب کرُن چھُ نیکی، رۄبس قریب کران۔ وبذلہ صدقہ، اور علم ییٚلہِ یہِ بٲگرایہِ، یہِ کیٛاہ چھُ کران؟ صدقہٕ کران۔ ومدارستہ تعدل الصیام والقیام، یُس علم پرناوِ، یہِ چھُ کیٛاہ کران؟ زن تہِ یہِ روزٕ تھاوان چھُ اور زن تہِ یہِ کیٛاہ؟ قیام کران چھُ۔ والحاجة الیہ اعظم منها الی الشراب والطعام، اور علمُک ضروٗرت چھُ أکِس انسانس، حاجت چھُ أمِس کھٮ۪نہٕ چٮ۪نہٕ کھۄتہٕ زیادٕ۔ اگر نہٕ اکھ انسان کھیٚیہِ چیٚیہِ کِہیٖنۍ، یہِ کوٚت گژھِ؟ مرِ نا پوٚتُس ییٚلہِ نہٕ کھیٚیہِ کِہیٖنۍ، پتہٕ کیٛاہ گژھِ؟ کمزور گژھِ اور مرِ، گژھِ زٔمیٖنس منٛز۔ اگر نہٕ یہِ علمٕے کرِ حٲصِل، یہِ کوٚت گژھِ؟ گُمرٲہی منٛز اور یہِ گژھِ جہنمس منٛز۔ وۄنۍ کُس چھُ زیادٕ، کُس چھُ اہم أکِس انسانس؟ علم۔ آو سمجھ؟ گوٚو یہِ چھُ ابن القیم صٲب کران مدارج السالکینس منٛز ذِکر۔ أسۍ ہٮ۪کو یِژٕے ٹاپِکس منٛز، تۄہہِ توٚروٕ نہٕ فِکرِ ییٖژاہ ہن؟ وۄنۍ کتھ چھُ امہِ علاوٕ بیٚیہِ پرُن؟ بہٕ تہِ واتہٕ نا تیٚلہِ جلدی جلدی گرٕ، چھُنہ؟ تُہۍ تہِ گٔیِو خۄش۔ اچھا، امہِ پتہٕ وٕچھو أسۍ وۄنۍ کیٛاہ۔ یہِ کیٛاہ اوس؟ یہِ اوس مُقدِمہ، یعنی یہِ ووٚن مےٚ تۄہہِ، امہِ سۭتۍ یِیو تۄہہِ تھوڑا لطف ہیوٗ۔ یہِ چھُ ونان ابن القیم صٲب کتھ منٛز؟ مدارج السالکینس منٛز۔ وۄنۍ وٕچھو أسۍ کہِ اللہ تعالیٰ ہن کم کم فضائل کرِ یہِ حظ یہِ پننہِ کِتابہِ منٛز ذِکر کتھ؟ اتھ علمس۔ قرآن و سنتُک علم یُس چھُ، شریعتُک علم، علم شرعی یتھ أسۍ ونان چھِ، اتھ کم کم فضیلت چھِ رۄبن ذِکر کرِمٕژ۔ سارے بوٗزِوٕ؟ اگر تُہۍ سارے بوٗزِو، تیٚلہِ چھِ تَتھ خٲطرٕ مےٚ کِتاب أنمٕژ سۭتۍ۔ تَتھ منٛز چھِ 153 فضیلت۔ کۭژاہ؟ تیٚلہِ چھِ صُبحَس تام، پَگاہ شام تام آسو تیٚلہِ أسۍ ییٚتھی، چھُنہ؟ لیکِن تَمہِ منٛز کَرِ مےٚ کینٛہہ مُختصر ذِکر۔ گۄڈٕنِچ فضیلت چھِ اَتھ منٛز کہِ یُس یہِ علم چھُنہ، علم چھُ أکِس اِنسانَس بُلند کران، أمۍ سٕنٛز شان چھُ یہِ بُلند کران۔ ییٚلہِ اکھ اِنسان علمِ شرعی حٲصِل کرِ، أمِس کیٛاہ گژھان چھُ؟ أمِس چھِ اللہ تعالیٰ ہن اَمہِ ذٔریعہٕ شان بُلند کٔرمٕژ۔ کیٛازِ رۄبن فرموو سورہ آل عمرانس منٛز، "شہد اللہ انہ لا الہ الا ہو"۔ ونان اللہ تعالیٰ چھُ گوٲہی دِوان، اللہ تعالیٰ چھُ گوٲہی دِوان کہِ تٔمِس بغٲر نسا چھُنہٕ معبوٗدِ حقیٖقی کٕہٕنۍ تہِ۔ کُس چھُ گوٲہی دِوان؟ رۄب چھُ دِوان گوٲہی کہِ مےٚ بغٲر نسا چھُنہٕ عبادتس لایق۔ والملائکۃ، اور بیٚیہِ چھِ گوٲہی دِوان فرشتہٕ۔ ییٚلہِ رۄب دی گوٲہی، رۄبس سۭتۍ چھا بیٚیہِ کٲنٛسہِ ہٕنٛز گوٲہی ہٕنٛز ما چھِ؟ ییٚلہِ أسۍ رۄبن دِژ گوٲہی، اَسہِ خٲطرٕ چھُ سُہ کٲفی۔ لیکن رۄبن کٔرۍ کم شٲمِل اَتھ سۭتۍ؟ فرشتہٕ تہِ چھِ گوٲہی دِوان۔ بیٚیہِ کم؟ وَأُولُو العلم۔ اور بیٚیہِ چھِ کم دِوان؟ علم وٲلۍ چھِ بیٚیہِ گوٲہی دِوان۔ پتہٕ فرموو رۄبن، قائما بالقسط، سُہ اللہ تعالیٰ ہسا چھُ عدل سان قائم، یا یِم اہل علم چھِ عدل سان قائم۔ لا الہ الا هو العزیز الحکیم، تٔمِس بغٲر چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ حقیٖقی، سُہ چھُ زبردست غلبہٕ وول اور حکمت وول۔ چھےٚ نا یہِ آیت؟ رۄبن کیٛاہ فرموو؟ اللہ تعالیٰ چھُ گوٲہی دِوان کہِ کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ حقیٖقی تٔمِس بغٲر، اور بیٚیہِ چھِ فرشتہٕ گوٲہی دِوان، اور بیٚیہِ کم چھِ گوٲہی دِوان؟ علم وٲلۍ گوٲہی دِوان۔ ابن القیم رحمۃ اللہ علیہ فرماوان، ونان اتھ آیتہِ منٛز ہسا چھِ علم والٮ۪ن ہٕنٛز فضیلت آمٕژ بیان کرنہٕ۔ کیٛازِ؟ رۄبن چُنۍ پننہِ مخلوٗق منٛزٕ، انسانو منٛزٕ کم چُنِن اتھ گوٲہی خٲطرٕ؟ اہل علم۔ رۄبن ما ووٚن لُکھ چھِ سٲری گوٲہی دِوان؟ رۄبن کم چُنۍ لُکو منٛز؟ یِم علم تھاون وٲلۍ چھِ آسان۔ گوٚو اکھ چیٖز۔ اور دوٚیِم، رۄبن جوٗڑ یِہٕنٛز شہادت، رلٲوٕن پننہِ گوٲہی سۭتۍ۔ ووٚنُن، بہٕ تہِ چھُس گوٲہی دِوان اور بیٚیہِ کم چھِ گوٲہی دِوان؟ یِم۔ گوٚو اہل علمن ہٕنٛز گوٲہی کمن سۭتۍ جوٗڑُن؟ پننہِ گوٲہی سۭتۍ۔ اور بیٚیہِ ترٛیٚیِم فضیلت، رۄبن جوٗڑ یِہٕنٛز گوٲہی فرشتن ہٕنٛز گوٲہی سۭتۍ۔ گٔے ترٛیٚیِم فضیلت۔ اور ژوٗرِم، ییٚلہِ رۄبن یِم گواہ بنٲے، گواہ بناوون سُہ نفر یُس عادل آسہِ کِنہٕ یُس فاسق آسہِ؟ عادل آسہِ۔ گوٚو رۄبن ییٚلہِ اہل علم گواہ بنٲے، اَمہِ مطلب گوٚو یِمن چھُ رۄب پانے ونان یِم چھِو عادل، یِم نہ چھِو فاسق، یِمن چھَنہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدٮ۪ن تعریٖفن ہٕنٛز ضروٗرت کینٛہہ، کیٛازِ یِمن کٔرۍ تعریٖف کٔمۍ؟ اللہ تعالیٰ ہن۔ اور بیٚیہِ کیٛاہ کٔر، بیٚیہِ کیٛاہ چھِ اَتھ منٛز فضیلت؟ ساروی کھۄتہٕ بٔڑ گوٲہی چھِ توحیٖدٕچ گوٲہی۔ گوٚو رۄبن کٔرۍ اہل علم چُنۍ، اللہ تعالیٰ ہن چُنۍ اہل علم کَمہِ خٲطرٕ؟ ساروی کھۄتہٕ افضل گوٲہی خٲطرٕ۔ یہِ چھَنہٕ لۄکٕٹ کانٛہہ گوٲہی کینٛہہ، یہِ چھُ سانہِ زندگی ہُنٛد مقصد، ییٚمہِ تخلیٖقُک مقصد چھُ یِہوٚے توحیٖد۔ اور أتھۍ توحیٖدس خٲطرٕ چُنۍ اللہ تعالیٰ ہن کم؟ علم وٲلۍ شخص۔ وۄنۍ کیٛاہ گوٚژھ اَمہِ کھۄتہٕ فضیلت آسٕنۍ؟ أسۍ چھا یژھان کہِ اللہ تعالیٰ گوٚژھ اَتھ گوٲہی منٛز اَسہِ شامِل کَرُن؟ چھِنہ یژھان؟ أسۍ گژھو یژھٕنۍ تہِ۔ یہِ چھِنہٕ لۄکٕٹ کَتھ۔ رۄب چھُ جوڑان یِمن، ونان چھُ، "اے اہلِ علم تہِ ہسا چھِ گوٲہی دِوان کہِ مےٚ بغٲر چھُنہٕ عبادتس لایق۔" اگر أسۍ یژھان چھِ یہِ فضیلت حٲصِل کرٕنۍ، تَمہِ خٲطرٕ کیٛاہ چھُ تیٚلہِ؟ تیٚلہِ چھُنہٕ اتھ صفس منٛز پنُن ناو درٕج کرُن۔ سُہ کِتھ کٔنۍ کرِ اکھ انسان پنُن ناو درٕج؟ ییٚلہِ یہِ علم لاگہِ حٲصِل کرُن۔ کیازِ رسول اللہ علیہ الصلوۃ والسلام فرمو، "انما العلم بالتعلم"، علم چھُ أکِس انسانس یِوان کمہِ ذٔریعہٕ؟ ہیٚچھنہٕ ذٔریعہٕ۔ یہِ شۄنٛگہِ نہٕ کالہٕ اور صُبحن آسہِ أمِس سورُے کُتُبُ ستہ ڈاوُن لوڈ گوٚمُت کاڑٮ۪ن منٛز، یہِ آسہِ صُبحٲے کُتُبُ ستہ چھکان ٲسہٕ کِنۍ، تہِ ما گژھِ؟ انما العلم بالتعلم، علم چھُ یِوان کمہِ ذٔریعہٕ؟ ہیٚچھنہٕ ذٔریعہٕ۔ آوا سمجھ منٛز؟ یہِ گۄڈٕنِچ فضیلت تٔرا فِکرِ؟ تٔرنا گۄڈٕنِچ فضیلت؟ کیٛاہ چھِ گۄڈٕنِچ فضیلت؟ کہِ رۄبن ہسا کٔر یِہٕنٛز شان بُلند۔ کِتھ پٲٹھۍ؟ رۄبن جوٗڑ یِم پننِس ذاتس، پننہِ گوٲہی سۭتۍ جوٗڑُن اہلِ علمن ہٕنٛز گوٲہی۔ کتھ پٮ۪ٹھ؟ ساروی کھۄتہٕ بجہِ گوٲہی پٮ۪ٹھ۔ سۄ گٔے توحیٖدٕچ گوٲہی۔ اس لیے چھِ گۄڈٕنِچ فضیلت یُس اَسہِ تران چھُ فِکرِ۔ یہِ تورا فِکرِ؟ دوٚیِم فضیلت اللہ تعالیٰ فرماوان، یعنی سُہ دوٚیِم فضیلت چھُ کہِ علم چھُ نوٗر۔ علم کیٛاہ چھُ؟ علم چھُ گاش، یُس أکِس انسانس کیٛاہ چیٖزن ہٕنٛز حقیٖقت واضح کران چھُ۔ علم چھُ سُہ گاش یُس أمِس تمام چیٖز روشن کران چھُ۔ اور جہالت یۄس چھِ، جہالت چھِ انہِ گوٚٹ، جہالت چھُ انٮ۪ر۔ جہالتس متعلق پرو نہٕ أسۍ الگ کِہیٖنۍ، ییٚلہِ أسۍ پرو نا علمس متعلق، اَسہِ یی اپوزِٹ تہِ پانے سمجھ، انشاءاللہ۔ نتہٕ چھُ جہالتُک چھُ الگ ٹاپِک، تتھ پٮ۪ٹھ چھِ علماہو الگٕے کِتاب لیٖچھمٕژ۔ فرماوان اللہ تعالیٰ قرآنس منٛز، فرماوان، "افمن یعلم"، کیٛاہ سُہ شخص یُس یہِ زانان چھُ، یُس یہِ علم تھاوان چھُ، "انما انزل الیک من ربک الحق"، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض زانان چھُ، یُس علم تھاوان چھُ، یُس تۄہہِ کُن نازل آو تُہنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ نازل کرنہٕ، سُہ چھُ حق۔ یُس امیُک علم تھاوان چھُ کہِ تۄہہِ کُن حض گوٚو رۄبہٕ سٕنٛدِ طرفہٕ کیٛاہ نٲزِل؟ حق۔ کمن ہو اعمیٰ، کیٛاہ سُہ چھُ حض تٔمۍ سٕنٛدِ پٲٹھۍ یُس اعمیٰ آسہِ؟ سُہ چھُ حض تٔمۍ سٕنٛدِ پٲٹھۍ یُس کیٛاہ آسہِ؟ انما یتذکر اولو الالباب۔ فرماوان رۄب کہِ نصیحت چھِ حٲصِل کران عقلہِ وٲلۍ۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ کیٛاہ فرمو رۄبن؟ فرمو رۄبن، یعنی اگر أسۍ ونو کٲنٛسہِ، مےٚ زن آسہِ تۄہہِ سوال کرُن، بہٕ ونو تۄہہِ، علم تھاون وٲلۍ گژھنا بہتر کِنہٕ پتہٕ کیٛاہ ونہٕ بہٕ امہِ پتہٕ؟ لا علم ونہٕ نا۔ لیکن رۄبن کیٛاہ فرمو؟ کیٛاہ یُس علم چھُ تھاوان، یہِ حض تۄہہِ کُن نازل گوٚو، سُہ چھُ حق، سُہ گژھِ ہا بہتر کِنہٕ یُس اوٚن آسہِ؟ اتٮ۪ن کُس چھُ اوٚن مُراد؟ لا علم۔ گوٚو لا علمس ووٚن رۄبن کیٛاہ؟ اوٚن۔ انسان چھُ یژھان کہِ اللہ تعالیٰ پوشنٲوِن اَسہِ سارنٕے أچھن ہُنٛد گاش، اور ییٚمِس کانٛہہ کمزوری آمٕژ چھِ، اللہ تعالیٰ کٔرِن تٔمِس عافیت عطا، اور اَسہِ تھٲوِن حفاظتس منٛز، سانٮ۪ن تمام نعمتن کٔرِن اللہ تعالیٰ حفاظت، اور أچھن ہٕنٛدِس گاشس تہِ کٔرِن اللہ تعالیٰ حفاظت۔ اور انسان چھُنہٕ پسند کران بہٕ گوٚژھُس اعمیٰ آسُن۔ رۄبن فرمو جاہلس کیٛاہ؟ اعمیٰ۔ اور یِہے کتھ چھُ ابن القیم رحمۃ اللہ علیہ فرماوان، جعل سبحانہ اہل الجہل بمنزلۃ العمیان۔ اللہ تعالیٰ ہن ہسا دِتۍ قرار جہالت وٲلۍ کمن برابر؟ یِم أنۍ چھِ آسان۔ الذین لا یبصرون، یِم نہٕ وٕچھٲنی چھِ۔ آو سمجھ؟ اس لیے اتہِ کیٛاہ توٚر فکرِ؟ ونان، فما ثم الا عالم او اعمیٰ۔ اس لیے لُکن کٔرۍ رۄبن زٕ قٕسم، یا تہٕ چھُ اکھ نفر علم تھاوان، نتہٕ چھُ اکھ نفر اعمیٰ۔ وۄنۍ چھُ انسانس پانے کرُن پسند، بہٕ چھُسا یژھان بنُن علم وول کِنہٕ بہٕ چھُس یژھان بنُن کیٛاہ؟ اعمیٰ۔ ؤنۍ تو وۄنۍ، أسۍ کیٛاہ چھِ یژھان بنُن؟ علم وٲلۍ۔ اس لیے امہِ تل کیٛاہ توٚر فکرِ؟ اَسہِ چھا علم حٲصِل کرُن کِنہٕ نہ؟ اَسہِ چھُ علم حٲصِل کرُن۔ اور سُہ کتہِ پٮ۪ٹھ کرو أسۍ حٲصِل؟ کِتھ پٲٹھۍ کرو حٲصِل علم؟ انما العلم بالتعلم۔ علم چھُ یِوان ہیٚچھنہٕ ذٔریعہٕ، علم چھُ یِوان محنت کرنہٕ ذٔریعہٕ، علم چھُ یِوان رۄبس منٛگ منٛگ کرنہٕ ذٔریعہٕ۔ آوا سمجھ؟ علم چھُ یِوان سفر کرنہٕ ذٔریعہٕ، علماہن نِش گژھنہٕ ذٔریعہٕ، چھُنہ؟ اس لیے یہِ توٚر اَسہِ فکرِ۔ گوٚو دوٚیِم فضیلت، ہاں، علم ہسا چھُ نوٗر، اور ییٚمِس یہِ نوٗر آسہِ دِلس منٛز، أمِس چھِ تمام چیٖزن ہٕنٛز حقیٖقت پتہ لگان، اور جہالت چھِ انہِ گوٚٹ، جہالت چھُ انٮ۪ر۔ اس لیے لُکھ، اللہ تعالیٰ ہن کٔر زٕ قٕسم، ہاں، رۄبن فرموو، یا چھُ اکھ انسان عالم، علم تھاون وول، نتہٕ چھُ اکھ انسان اعمیٰ۔ اللہ تعالیٰ بنٲوِن اَسہِ علم تھاون والیو منٛز۔ آمین یا رب العالمین۔ اور ترٛیٚیِم چیٖز چھُ تران فکرِ، ترٛیٚیِم فضیلت علمٕچ، سُہ گوٚو ونان، العلم یرفع صاحبہ فی اعلی الدرجات۔ علم چھُ أمِس صاحبس بڑاوان، کھالان تھدٮ۪ن درجاتن پٮ۪ٹھ، تھٔدۍ درجہٕ کران عطا، تھدٮ۪ن مراتبن کھالان انبیاہو پتہٕ۔ کیازِ رۄبن فرموو، یِتھ پٲٹھۍ اللہ تعالیٰ فرموو، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ اللہ تعالیٰ بڑاوِ تۄہہِ منٛز ایمان والٮ۪ن اور علم والٮ۪ن بڑایہِ اللہ تعالیٰ کمن منٛز؟ درجاتن منٛز۔ اکوے درجہٕ کرٮ۪کھ نہٕ عطا کینٛہہ، بلکہِ درجات، واریاہ درجہٕ بڑایہِ اللہ تعالیٰ تِمن۔ گوٚو، یہِ چھِ بیٛاکھ فضیلت۔ أسۍ چھِ یژھان کہِ أسۍ گٔژھۍ بۄنہٕ کَنی آسٕنۍ کِنہٕ ہیٚرِ کَنۍ جنتس منٛز؟ ہیٚرِ کَنۍ۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، اگر تُہۍ جنت ٲسۍزیو منٛگان، تُہۍ ٲسۍزیو منٛگان فردوس۔ رۄبس ٲسۍزیو ونان، رۄبا، اَسہِ کر جنت الفردوس عطا۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ جنت الفردوس عطا۔ آمین یا رب العالمین۔ تہِ ؤنِو، تَتہِ گژھِ بِرٕ، وۄنۍ کَتہِ، وۄنۍ کۭتیٛاہ منٛگن، تَنہٕ پٮ۪ٹھ آسہِ واریاہو منٛگمُت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ جنت الفردوس عطا۔ گوٚو، تِتھَے پٲٹھۍ گوٚو، اگر أسۍ یژھان چھِ درجاتن منٛز گٔژھ بُلندی گژھٕنۍ، تَتھ خٲطرٕ کیٛاہ چھُ؟ علم، تَتھ خٲطرٕ کیٛاہ چھُ کَرُن حٲصِل؟ علم۔ کُس علم؟ علم شرعی۔ سُہ علم یُس ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو تَمہِ اعتبار، بیٚیہِ وٕچھِو تُہۍ دُنیٲوی اعتبار تہِ۔ وٕچھِو، عمر بن الخطاب صٲبَن اوس مُقرر کوٚرمُت، یہِ چھُو تۄہہِ بوٗزمُت تہِ۔ عمر بن الخطاب صٲبَن اوس مُقرر کوٚرمُت مکہَس پٮ۪ٹھ گورنر نافع ابن عبد الحارث الخزاعی۔ کُس اوسُن مُقرر کوٚرمُت؟ نافع ابن عبد الحارث الخزاعی۔ یُتھُے عمر بن الخطاب گوٚو نا عسفان علاقس منٛز، أمِس سمکھیو یہِ أتھۍ۔ أمِس چھُنہ یہِ گورنر کوٚرمُت تھوٚومُت مُقرر، یہِ آمُت یور۔ ووٚنُس، ہے، ژٕ کیٛاہ کران ییٚتہِ؟ مےٚ اوسمَکھ تھوٚومُت مکہس پٮ۪ٹھ مُقرر کٔرِتھ، تَتہِ کُس تھوٚوتھن؟ ووٚنُس، ہے، مےٚ تھوٚو تِمن پننہِ جایہِ نائب بنٲوِتھ ابن ابزہ۔ کُس تھوٚوُن بنٲوِتھ؟ ابن ابزہ۔ ووٚنُس، ہے، ابن ابزہ کُس چھُ؟ ووٚنُس، سُہ حظ چھُ آزاد کردٕ غلام، سُہ چھُ غلامو أنٛدرٕ، سُے بنووُم۔ أمۍ عمر بن الخطاب صٲبن ووٚنُس، ژےٚ بنووُتھ تِمن غلام پٮ۪ٹھٕ زیُٹھ۔ یہِ کیٛاہ مسلہٕ چھُ؟ یُتھُے غلام یی ہا بناونہٕ قریشن زیُٹھ تہٕ تِم وَنہٕ ہن، ہے، أمِس چھِنہ کُنہِ ساتہٕ یِم نٔوۍ نٔوۍ ٲسۍ آسان یا عمر بن الخطاب صٲب سٕنٛدِس دورس منٛز، تِم وَنہٕ ہن، تِم کرہن نہٕ پسنٛد یہِ، یا تِم ما کرہن تٔمِس خلاف، مطلب، تِم مانہن نہٕ تٔمۍ سُنٛد کِہیٖنۍ۔ یہِ تہِ، ارے، عمر بن الخطاب صٲبس ہٮ۪کن مُختٔلِف ریٖزن ٲسِتھ، یا غلام بنووُتھ نا تِمن زیُٹھ۔ أمۍ ووٚنُس، "انہ قارئ لکتاب اللہ"، سُہ حظ چھُ رۄب سٕنٛز کِتاب زانن وول۔ قارئ گوٚو نہٕ پرنٕے یوت وول کینٛہہ، پرن وولُے یوت کینٛہہ، بلکہِ تِم ٲسۍ کیٛاہ زانان تہِ۔ سُہ حظ چھُ کِتابہِ ہُنٛد علم تھاوان۔ "وانہ عالم بالفرائض"، اور بیٚیہِ حظ چھُ تٔمِس وراثتُک علم تہِ تگان۔ وراثتس مُتعلق تہِ چھَس خبر کِتھ پٲٹھۍ چھِ بٲگراوٕنۍ۔ آو سمجھ؟ کٔرٕس نا فضیلت ذِکِر؟ عمر بن الخطاب صٲبن ووٚنُس، تُہنٛدۍ پیغمبرن چھُ فرمومُت صلی اللہ علیہ وسلم، کیٛاہ فرمومُت چھُن؟ "ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین"۔ اللہ تعالیٰ کرِ ییٚمہِ کِتابہِ ذٔریعہٕ کینٛہن بُلند اور کینٛہن کرِ پست۔ یِم یہِ کِتاب رٹن، تِمن کرِ اللہ تعالیٰ بُلندی عطا، اور یِم یہِ ترٛاون، تِمن کرِ اللہ تعالیٰ پستین منٛز ترٛاوِ۔ گٔے نا أمِس فضیلت، نتہٕ اوس یہِ غلام، لیکن اللہ تعالیٰ ہن کوٚر أمِس تھزر عطا۔ کیٛازِ؟ أمِس نِش اوس علم اللہ تعالیٰ سٕنٛزِ کِتابہِ ہُنٛد۔ اور یِتھے پٲٹھۍ وَنان حجاج چھُنہ حجاج، حجاج ابن یوسف، سُہ اوسمُت چھُ انتہٲیی زیادٕ سفاک، چھُنہ؟ حجاج اوسمُت وُلٹہٕ۔ اگر تٔمِس کٲنٛسہِ ہُنٛد تھوڑا باسہِ ہا تہٕ سُہ اوس تٔمِس وَنان تٔتھۍ سۭتۍ، وَنان، "ژھٕنوُن یہِ مٲرِتھ۔" وَنان چھُنہ حجاج ییٚلہِ پَکان اوس اَکہِ ساتہٕ سڑکہِ، تٔمِس سَمکھیو اَکھ بُزرگ۔ یہِ اوس مگر آمُت حظ، یہِ اوس وٕچھان لُکھ کیٛاہ چھِ مےٚ مُتعلِق وَنان۔ أمۍ ووٚن أمِس بُزرگَس، ووٚنُس، "ہے، حجاج زانہٕ ہن ژٕ؟" ووٚنُس، "ہے، سُہ چھُ سفاک، سُہ چھُ دٔرِنٛدٕ، سُہ چھُ لُکَن ژھٕنان مٲرِتھ۔" کیٛاہ؟ حجاجَن ٲس نہ کٔرمٕژ تلوارِ تھپھ، تٔمۍ ووٚن أمِس، "وٕڑا بہٕ وٕنی گردن۔" أمۍ ووٚنُس، "ہے، بٕے چھُس حجاج۔" کیٛاہ؟ بس، گوٚو نا بِچارٕ۔ ووٚنُس، "ہے، ژےٚ چھے پتہ، ژٕ زانکھا؟" أمۍ ووٚنُس واپس، ووٚنُس، "ژٕ زانکھا مےٚ؟" ووٚنُس، "نہ۔" ووٚنُس، "بہٕ چھُس سُہ بُزرگ، مےٚ چھِ یَتھ وقتَس منٛز چھُنہٕ مےٚ پتہٕ دٮ۪ماغ کٲم کران کِہیٖنۍ تہِ۔" ٹھیٖک چھا؟ یہِ ژوٚل پوٚتُس، ہُم تہِ ترٛوو پوٚتُس یَلَے۔ تٔمِس آو اَسُن تہٕ سُہ ژوٚل، تٔمِس توٚر فِکرِ کہِ خبر کِتھ پٲٹھۍ چھُ تٔمِس رحم، تٔمِس اوس حجاج اوسمُت مانان۔ بہرحال، یِہوٚے حجاج گوٚو کوٚت؟ یعنی أمِس سمکھیو خالد ابن صفوان بصرہس منٛز۔ أمۍ ووٚن أمِس، ووٚنُس، "من سید اہل البصرہ؟" ووٚنُس، "ہے، بصرٕ کٮ۪ن لُکن کُس زیُٹھ؟ یِم کٔمِس سردار پنُن مانان؟" فقال له الحسن۔ ووٚنُس، "حسن بصری۔" ووٚنُس، "یِہُنٛد زیُٹھ کُس چھُ؟" "حسن بصری۔" حجاجن ووٚنُس، "کیف ذلک وہو مولیٰ؟" ووٚنُس، "یہِ کِتھ کٔنۍ؟ یہِ چھُ غلامو منٛز، یہِ چھُ آزاد کردٕ غلامو منٛز، یہِ کِتھ کٔنۍ یِمن زیُٹھ؟" أمۍ ووٚنُس واپس، ووٚنُس، "احتاج الناس الیہ فی دینہم واستغنی عنہم فی دنیاہم۔" ووٚنُس، لُکن پیوٚو پننِس دیٖنہٕ کِس بارس منٛز أمۍ سُنٛد حاجت، اور یہِ اوس یِہنٛدِ دُنیا نِش بے نیاز، أمِس اوس نہٕ یِہنٛدِ دُنیا ضوٚرتھ، لُکنُے اوس أمۍ سُنٛد حاجت۔ فما رأيت أحدا من أشراف أهل البصرة إلا وهو يروم الوصول في حلقته إليه ليستمع قوله ويكتب علمه۔ ووٚنُس، مےٚ چھُنہٕ وٕچھمُت اہلِ بصرہو منٛز یِم شرفہٕ وٲلۍ نفر چھِ، تِمو منٛز اوس نہٕ اکھ تہِ، لیکن سُہ اوس کوٗشِش کران، بہٕ تہِ گژھٕ ہا حسن بصری صٲبُن بوزنہٕ خٲطرٕ اور بہٕ تہِ لیکھٕ ہا أمِس نِش علم، یہِ کیٛاہ سا یہِ وَنان چھُ۔ نتہٕ اوس سُہ غلامو أنٛدرٕ، آزاد کردٕ غلامو أنٛدرٕ، لیکن یِم بٔڑۍ بٔڑۍ نفر ٲسۍ، تِم کیٛاہ ٲسۍ؟ تِم ٲسۍ أمۍ سٕے نِش گژھان، أمۍ سٕنٛدِ مجلِس منٛز گژھان علم بوزنہٕ خٲطرٕ۔ أمِس کپٲرۍ کوٚر یہِ تھزر بجر کپٲرۍ گوٚو حٲصِل؟ ییٚلہِ أمۍ علم حٲصِل کوٚر۔ اور أسۍ چھِ وٕچھان کہِ عطا ابن ابی رباح رحمہ اللہ، عطا ابن ابی رباح، یُس ابن عباس صٲبنہِ شاگردو أنٛدرٕ اوس، وَنان، یہِ اوس کرٛہُن غلام اوس یہِ، حبشی غلام اوس یہِ۔ اور أمِس ٲس نس ٲس أمِس اوٗرۍ بٕتھسٕے منٛز ژامٕژ۔ یعنی یہِ اوس نہٕ شکل و صوٗرت تہِ ٲسٕس نہٕ تِژھ کِہیٖنۍ تہِ۔ وَنان سلیمان ابن عبد الملک یُس اوس، یُس تَمہِ ساتہٕ حُکمران اوس، تہٕ سُہ آو عطاہس نِش، عطا ابن ابی رباحس نِش، اور تٔمِس ٲسۍ بیٚیہِ پنٕنۍ زٕ نیٚچی سۭتۍ۔ سلیمان عبد الملکس کٔژ نیٚچی ٲسۍ سۭتۍ؟ زٕ نیٚچی۔ وَنان یِم بیٖٹھۍ أمِس نِش اور یہِ اوس نٮ۪ماز پَران۔ عطا اوس کیٛاہ پَران؟ نٮ۪ماز۔ اور ییٚلہِ أمۍ نٮ۪ماز مۄکلٲو اور یہِ پھیوٗر پَتہٕ یِمنٕے کُن، ووٚنُکھ، کیٛاہ دٔلیٖل؟ یِمو لٲگۍ أمِس سوال پرٛژھٕنۍ حجس مُتعلِق اور ہُہ اوسُکھ جواب دِوان۔ تہٕ وَنان پَتہٕ یُتھُے مۄکلو نا جواب مۄکلووُن دِتھ، پَتہٕ ووٚن سلیمان ابن عبد الملکن پننٮ۪ن نیٚچوٮ۪ن، ووٚنُکھ، قوما، ہے ؤتھِو تھوٚد۔ یا ابنی، ووٚنُکھ، اے میانیو دۄیو نیٚچویو، لا تنيا في طلب العلم، طلبِ علمس منٛز نہ سا کٔرۍزیو نہٕ کانٛہہ سُستی کینٛہہ۔ فإني لا أنسى ذلنا بين يدي هذا العبد الأسود۔ مےٚ گژھِ نہٕ یہِ زٕہٕنۍ تہِ مٔشِتھ کہِ اَسہِ پیوٚو أمِس کرٛہنِس غۄلامس نِش کیٛاہ؟ یعنی ذلت اختیار کرٕنۍ، عاجزی اختیار کرٕنۍ، کیٛازِ اَسہِ اوس نہٕ علم۔ بوٗزتھٕے، علم چھُ علمہٕ وٲلِس کیٛاہ تھوٚد کھالان، اور یُس علمہٕ نِش دوٗر روزِ، تٔمِس چھُ کیٛاہ؟ پستین ہُنٛد سامنہٕ پٮ۪وان کرُن۔ یہِ چھُ تھاوُن یاد، یعنی اکھ انسان یُتھُے علم چھُنہ حٲصِل کران، أمِس چھُ پننِس اُستادس نِش پٮ۪وان گژھُن اور أمِس چھُ پننہِ جہالتُک اظہار پٮ۪وان کرُن، مےٚ نہ سا چھَنہٕ پتہ۔ لیکن اگر کانٛہہ نفر وَنہِ، "ہے، بہٕ کَتہِ بیٚہمہٕ وۄنۍ اُستادَس نِش، بہٕ کیٛازِ کَرٕ پنٛنِس پانَس ذِلت، بہٕ کیٛازِ ترٛاوٕ پَنُن پان پَست؟" أمِس چھُ پَتہٕ زِندگی بھر پٔستِیَن ہُنٛد سامنہٕ پٮ۪وان کَرُن۔ ییٚلہِ تہِ کانٛہہ مجلِس آسہِ، ییٚلہِ تہِ کانٛہہ علمی مسلہٕ ڈِسکس گژھِ، أمِس آسہِ نہٕ پَتہٕے۔ أمِس پیٚیہِ ہر ساتہٕ کَمیُک سامنہٕ کَرُن؟ ذِلتُک سامنہٕ۔ اگر یہِ ہُتٮ۪ن اُستادَس نِش أکسٕے ساعتَس ذِلت اختیار کَرِ ہا، پٔستی اختیار کَرِ ہا، جُکہِ ہا، پَنُن پان ہاوِ ہا کہِ مےٚ چھَنہٕ پَتہ کِہیٖنۍ، زِندگی بھر گژھِ ہا أمِس رفعت عطا، گژھٮ۪س نا بُلندی عطا، لیکن یہِ چھُنہٕ سۄ اَکہِ ساعتٕچ پٔستی یَژھان برداشت کَرُن کِہیٖنۍ۔ ہاں، أمِس چھُ شیطان یِوان، "ہے، کیٛاہ کَرَکھ؟" لیکن پَتہٕ چھُ أمِس پٔستِیَنٕے ہُنٛد سامنہٕ پٮ۪وان ہمیشہِ کَرُن۔ چھا ٹھیٖک مسلہٕ؟ گوٚو یہِ ٲس کٔژِم فضیلت؟ ترٛیٚیِم فضیلت کہِ اللہ تعالیٰ چھُ یِمَن آخرتَس منٛز تہِ درجات بڑاوان علمہٕ والٮ۪ن اور دُنیاہَس منٛز تہِ چھُکھ تھدٮ۪ن درجن پٮ۪ٹھ فائز کران۔ اور ژوٗرِم فضیلت چھِ سُہ یہِ کہِ اہلِ علم یِم چھِ آسان، تِمن واتہِ نہٕ فضیلتس منٛز بیٚیہِ کٕہٕنۍ، مقام مرتبس منٛز۔ رۄبن کوٚر امیُک ذِکر۔ رۄب فرماوان سورہ زمرس منٛز، ونان، "قل"، یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو یِمن، "هل يستوي الذين يعلمون والذين لا يعلمون؟" کیٛاہ گژھنہٕ تِم برابر یِم علم تھاوان چھِ اور تِم یِم نہٕ علم تھاوان چھِ کِہیٖنۍ، تِم گژھنہٕ برابر؟ یہِ چھُ اَتٮ۪ن سوال، لیکن اَتھ منٛز چھُ اِنکار۔ یعنی یِم گژھن نہٕ پانہٕ ؤنۍ برابر کِہیٖنۍ تہِ۔ "انما یتذکر اولو الالباب"، نصیحت ہسا چھِ حٲصِل کران تِم یِم عقلہِ وٲلۍ آسن۔ ابن القیم رحمۃ اللہ علیہ فرماوان چھُ أتھۍ منٛز مفتاح دار السعادہس منٛز کہِ رۄبن ہسا کٔر نفی، رۄبن کوٚر نیگیٹ، رۄبن ووٚن کہِ یِم گژھن نہٕ برابر۔ کم؟ علم تھاون وٲلۍ اور لا علم۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ رۄبن فرمو کہِ جنتی اور جہنمی گژھن نہٕ برابر کِہیٖنۍ تہِ۔ رۄبن فرمو نا، "لا یستوی اصحاب النار و اصحاب الجنہ"۔ رۄبن فرمو اصحاب النار، جہنمی اور جنتی گژھن نہٕ پانہٕ ؤنۍ برابر۔ تِتھے پٲٹھۍ فرمو رۄبن کہِ علم وٲلۍ اور لا علم گژھن نہٕ برابر۔ اس لیے ییٚلہِ نہٕ علم وٲلۍ لا علم گژھن برابرٕے کِہیٖنۍ، اس لیے اَتہِ توٚر فِکرِ لا علم ہٮ۪کن نہٕ علم والٮ۪ن ہٕنٛدِس مرتبس وٲتِتھ کِہیٖنۍ تہِ۔ أسۍ چھا یژھان وۄنۍ کمن؟ أسۍ چھا افضل مقام یژھان کرُن حٲصِل کِنہٕ ہُم بٔنمٮ۪ن ہُنٛد؟ افضل مقام۔ أسۍ گژھو دورٕنۍ افضل مقامس کُن۔ سُہ کِتھ کٔنۍ گژھِ حٲصِل؟ ییٚلہِ أسۍ علم حٲصِل کرو، ییٚلہِ أسۍ علمِ شرعی حٲصِل کرو۔ ییٚتہِ وَنو بیٛاکھ نۄقطہٕ، سُہ گوٚو رۄبن فرمو کہِ جہنمی اور جنتی گژھن نہٕ برابر۔ یا رۄب چھُ فرمان بیٚیہِ جایہِ، "افنجعل المسلمین کالمجرمین"، کیٛاہ أسۍ بناووکھ مسلمان مجرمن برابر؟ کیٛاہ فرمان چھُ؟ کیٛاہ أسۍ بناووکھ مسلمان، مسلمان گٔے جُکن وٲلۍ، یِم رۄبس برونٛٹھ کنہِ جُکن وٲلۍ آسن، تِم دِموکھا أسۍ برابر کمن؟ مجرمن برابر۔ مطلب کیٛاہ چھُ اتھ منٛز تہِ؟ یِم گژھن نہٕ برابر، کم گژھن نہٕ برابر؟ مسلمان اور مجرم گژھن نہٕ برابر کینٛہہ۔ تِم لوٗکھ یِم رۄبس برونٛٹھ کنہِ جُکن وٲلۍ آسن، سرنڈر کرن وٲلۍ آسن، تِم چھِنہٕ تِمن لُکن برابر یِم کم آسن؟ مجرم آسن۔ امہِ آیتہِ تل چھُ تران فِکرِ کہِ آخرت چھُ۔ امہِ آیتہِ تل کیٛاہ چھُ تران فِکرِ؟ کِتھ پٲٹھۍ چھُ تران فِکرِ؟ أمۍ رۄبن فرموو، یِم رۄبس برونٛٹھ کنہِ سرنڈر کرن وٲلۍ آسن، جُکن وٲلۍ آسن، تِم گژھن نہٕ برابر تِمن لُکن یِم ہسا کیٛاہ آسن؟ مجرم آسن۔ یِم گژھن نہٕ پانہٕ ؤنۍ برابر۔ ونان امہِ آیتہِ تل توٚر فِکرِ کہِ ٲخرت چھُ، مرنہٕ پتہٕ چھُ بیٚیہِ زِندٕ گژھُن۔ کِتھ پٲٹھۍ توٚر فِکرِ؟ کیٛازِ اگر نہٕ ٲخرت آسہِ کِہیٖنۍ تہِ، مجرمن ما مِلیو تیٚلہِ سزا کِہیٖنۍ؟ تیٚلہِ گٔے ہُمن تہٕ یِمن ہِشی کتھا۔ یُس نٮ۪مازس پانٛژھ وقت اوس پران اور یُس نہٕ پرٲنی اوس، تیٚلہِ کیٛاہ گٔے تِمن؟ تِمن گٔے نہٕ تیٚلہِ ہِشی کتھا۔ گوٚو ییٚلہِ رۄبن فرموو، یِم نہ گژھن نہٕ پانہٕ ؤنۍ برابر کِہیٖنۍ، تیٚلے گژھن نہٕ یِم پانہٕ ؤنۍ برابر کِہیٖنۍ، ییٚلہِ آخرت آسہِ۔ ییٚلہِ ہُمن اجر مِلہِ، ییٚلہِ ہُمن رۄب کرِ جنتس دٲخل، ہُمن ترٛایہِ رۄب جہنمس منٛز، تیٚلے گژھِ یہِ آیت برابر۔ رۄب چھُنہ پوٚز کلام فرماوان۔ گوٚو امہِ آیتہِ تل توٚر فِکرِ کہِ ٲخرت چھُ۔ تۄہہِ توٚر فِکرِ؟ گوٚو ٹھیٖک، کٔژِم فضیلت ٲس یہِ؟ تہٕ اَسہِ یہِ حظ یہِ ژوٗرِم فضیلت کہِ اہلِ علمن برابر چھُ رۄب فرماوان کہِ بیٚیہِ گژھِ نہٕ کٕہٕنۍ تہِ۔ اور پوٗنٛژِم سُہ گوٚو، پوٗنٛژِم فضیلت چھِ علمٕچ کہِ علم یُتھُے اکھ انسان حٲصِل کرِ، شرعی علم ییٚلہِ اکھ انسان حٲصِل کرِ، یہِ چھُ ساروی کھۄتہٕ اصل پٲٹھۍ غور و فکر ہٮ۪کان کٔرِتھ۔ یہِ چھُ چیٖزن زیادٕ ہٮ۪کان اصل پٲٹھۍ سمجھِتھ۔ یہِ چھُ رۄب سٕنٛدٮ۪ن دلائلن زیادٕ ہٮ۪کان اصل پٲٹھۍ سمجھِتھ۔ اگر بیٚیِس برونٛٹھ کنہِ ترٛاوو، سُہ وَنہِ، "مےٚ نَے سمجھی آو نہٕ۔" لیکن یُس یہِ علمہٕ وول چھُ آسان، ییٚمِس علمس سۭتۍ پنٕنۍ زان چھِ آسان تھٲومٕژ، أمِس چھُ سمجھ یِوان۔ یہِ چھُ رۄبٕے فرماوان، رۄب فرماوان، "وتلك الامثال نضربها للناس"۔ یِم ہسا چھِ مثالہٕ، یِم أسۍ لُکن خٲطرٕ بیان کران چھِ۔ "وما يعقلها الا العالمون"۔ اتھ چھِنہٕ سمجھان مگر علم تھاوان وٲلۍ۔ اتھ چھُنہٕ سمجھان کٕہٕنۍ، مگر کُس چھُ سمجھان؟ ییٚمِس علم آسہِ۔ گوٚو رۄبن فرموو، میانٮ۪ن مثالن کم چھِ سمجھان؟ علمہٕ وٲلۍ۔ کیازِ علمہٕ والٮ۪ن چھِ اللہ تعالیٰ ہن صلٲحیت آسان کٔرمٕژ عطا، تِم چھِ ہٮ۪کان چیٖزن پٮ۪ٹھ غور و فکر کٔرِتھ۔ تِمن چھِ انڈرسٹینڈنگ آسان، تِمن چھُ ڈیٖپ فہم آسان، تِم چھِ چیٖزن کیٛاہ پوٗرٕ سنان۔ اور أسۍ چھِ وٕچھان کہِ ابن القیم صٲب چھُ اتھ متعلق تہِ ونان، ونان سانیو سلفو منٛز ہسا ٲسۍ کینٛہہ، اگر تِم کانٛہہ مثال پرہن نا قرآنس منٛز، اگر نہٕ تِمن سمجھ یی ہے نا کِہیٖنۍ، تِم ٲسۍ ودان۔ کیٛازِ ٲسۍ ودان؟ تِم ٲسۍ ونان، "لست من العالمین"، ہے، بہٕ نسا چھُس نہٕ عٲلمو منٛز وۄنۍ تیٚلہِ، کیٛازِ ربن فرموو، میانہِ مثال چھِ سمجھان کم؟ علم تھاون وٲلۍ، اس لیے مےٚ چھُنہٕ تیٚلہِ علمٕے، بہٕ چھُس جاہل۔ تِم ٲسۍ ودان۔ لیکن أسۍ ییٚلہِ یِوان چھِ نا جمعہ دۄہ خطبہٕ بوزنہٕ خٲطرٕ، أسۍ کیٛاہ کران چھِ؟ اَسہِ چاہے سمجھ آو نہ آو، أسۍ چھِ آسان سلام پھِرُکھ نا، أسۍ چھِ آسان سٲری کوٚت دوران؟ نٮ۪بر۔ اور یہِ ما چھِ تیٖژاہ، ییٚتہِ چھا جمعہ گژھان؟ یہِ ما چھِ تیٖژاہ بٔڑ مسجد؟ توتہِ بیٚہوان أڑۍ پتہٕ کَنی۔ تہٕ زَن چھِ یہِ جامع مسجد، اَتھ چھِ صفہٕ 40، 50، ژےٚ یی نہٕ پوٚتُس وَتھٕے نیرنَس۔ حالانکہ علم چھُے ژےٚ تقاضہٕ کران، ژٕ کَتٮ۪ن بیٚہکھ؟ ژٕ بیٚہکھ اِمامَس برونٛٹھ۔ اور کینٛہہ مسجد چھِ تِم، یہِ اوس نفر اکھ مےٚ وَنان، سُہ سوٗزُکھ خطیٖب حظ أکِس جایہِ۔ سُہ یُتھُے تور گوٚو نا، تَتہِ چھُنہٕ کٕہٕنۍ، مُقتدی نہٕ آمتی۔ پَتہٕ ییٚلہِ نہٕ آو نا، کینٛژھس ٹایمَس ییٚلہِ نہٕ کٕہٕنۍ آو، تٔمۍ دِژ پَتہٕ پانَے اذان۔ کٔمۍ؟ خطیٖبَن دِژ پانَے اذان۔ وُنہِ چھُنہٕ اذانہِ پَتہٕ تہِ چھُ نوٚن۔ پَتہٕ چھُ آمُت واریاہ کال گٔژھِتھ نفرا اکھ۔ پَتہٕ چھُ اوسمُت 10-20 مِنٹَن أکسٕے نفرَس خطبہٕ، باقٕے نفر چھِ دوٗنۍ اَکہِ آمٕتۍ۔ باقٕے نفر چھِ 10 مِنٹہِ کم اَکہِ آمٕتۍ۔ یہِ چھُنہ سون مسلہٕ؟ اَمہِ ساتہٕ کیٛاہ آسان چھُ یِوان بٲگراونہٕ؟ علمٕے چھُنہ یِوان بٲگراونہٕ، لیکن اَسہِ چھُنہٕ۔ بیٚیہِ جمعہ، یعنی یہِ چھُ أمِس فرض۔ یِم چھِ وَنان، وَلہٕ، پَتہٕ چھُ جمعہ، نٮ۪مازٕے یوت پَرو أسۍ تَمہِ ساتہٕ، تہٕ باقٕے کیٛاہ پَرواے چھُ۔ گوٚو غرض چھُ، کیٛاہ ووٚن اَسہِ؟ پوٗنٛژِم فضیلت کیٛاہ چھِ؟ یُس علم تھاوَن وول آسان چھُ، سُے چھُ رۄبہٕ سٕنٛز مثال اَصٕل پٲٹھۍ سَمجھان۔ کیٛازِ؟ تٔمِس چھِ اللہ تعالیٰ ہَن، تٔمِس چھِ ڈیٖپ انڈرسٹینڈنگ آسان، تٔمِس چھُ فہم آسان، تٔمِس چھُ گہرٕ فہم آسان، سُہ چھُ رۄبہٕ سٕنٛز مثال سَمجھان۔ گوٚو یہِ اوس پوٗنٛژِم فضیلت۔ اور شیٚیِم فضیلت چھِ اَسہِ گژھان یِتھ پٲٹھۍ علمٕچ ظٲہِر، وَنان اللہ تعالیٰ ہَن ہسا آدم علیہ الصلوۃ والسلامن کِتھ پٲٹھۍ لوٚب فرشتن پٮ۪ٹھ فضیلت؟ کَمہِ ذٔریعہٕ لوٚبُن فضیلت؟ علمہٕ ذٔریعہٕ۔ کیٛازِ رۄبن فرموو فرشتن، رۄبن فرموو، اللہ تعالیٰ فرموو، "وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً"۔ ییٚلہِ رۄبن ووٚن فرشتن، ہے، بہٕ بناوَن زٔمیٖنس پٮ۪ٹھ اکھ خلیفہٕ۔ وُنہِ اوس اَمہِ ساتہٕ آدم علیہ الصلوۃ والسلام رۄبن بنوومُت؟ ما اوسُن بنوومُت؟ ما اوسُن بنوومُت؟ لیکن رۄبن کیٛاہ ووٚن؟ مےٚ کَتہِ چھُ یہِ بناوُن؟ یہِ کوٚت چھُ مےٚ ترٛاوُن؟ آدم علیہ الصلوۃ والسلامس ٲسا غلطی گٔمٕژ تَمہِ ساتہٕ؟ ما ٲسٕس گٔمٕژ۔ رۄبن کر اوس فٲصلہٕ کوٚرمُت أمِس چھُ وسُن زٔمیٖنس پٮ۪ٹھ گۄڈَے؟ گوٚو یہِ چھُنہٕ تۄہہِ سمجھ یِوان، یہِ اوس گۄڈٕنیتھٕے ڈِوایِن پلان یُس اوس، تَتھ منٛز اوس گۄڈَے کہِ آدم علیہ الصلوۃ والسلامس کَتہِ چھُ بسُن؟ زٔمیٖنس پٮ۪ٹھ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس گوٚو نا بحث کٔمِس سۭتۍ؟ آدم علیہ الصلوۃ والسلامس سۭتۍ۔ تٔمۍ ووٚن نا پتہٕ موسیٰ علیہ الصلوۃ والسلام آدم علیہ الصلوۃ والسلامس، ہے، اے آدم علیہ الصلوۃ والسلام، تۄہے گوٚو خطا، نتہٕ تۄہہِ ترٛٲیِو أسۍ کتھ منٛز؟ مشقتس منٛز۔ تٔمۍ ووٚنُس، ہے، یُس رۄبن گۄڈٕنیتھٕے طے اوس کوٚرمُت، ژٕ چھُکھ مےٚ کران تتھ پٮ۪ٹھ ملامت۔ تٔمۍ بنوو نہٕ تقدیٖر پانس خٲطرٕ بہانہٕ کینٛہہ، لیکن ووٚنُس رۄبس اوس گۄڈے اتھ متعلق علم۔ اور پتہٕ فرموو رسول اللہ علیہ الصلوۃ والسلامو کہِ موسیٰ علیہ الصلوۃ والسلامن، یہِ حظ یہِ آدم علیہ الصلوۃ والسلامن زیوٗن بحث۔ بحث کٔمۍ زیوٗن؟ دیُت نا سا ریٖزن، تۄہہِ آو سمجھ؟ گوٚو ٹھیٖک؟ گوٚو غرض چھُ، یُتھُے پتہٕ رۄبن فرموو یِمن، ہے، بہٕ ہسا بناوَن اکھ خلیفہٕ زٔمیٖنس پٮ۪ٹھ۔ تِمو کوٚرُس یورٕ عرض، "أتجعل فيها من يفسد فيها ويسفك الدماء"، کیٛاہ تُہۍ بنٲوِن تتہِ سُہ یُس اتہِ فساد کرِ اور خوٗن بہاوِ؟ "ونحن نسبح بحمدك ونقدس لك"، أسۍ چھِ تُہنٛد تسبیح کران، تُہنٛدِ حمدو سان اور تُہنٛز پٲکی کران بیان۔ "قال إني أعلم ما لا تعلمون"، ووٚنُکھ، بہٕ چھُس زانان تہِ یہِ نہٕ تُہۍ زانان چھِو۔ پتہٕ چھُ امہِ پتہٕ، "وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين"۔ رۄبن ہیٚچھنو تمام چیٖزن ہُنٛد ناو آدم علیہ الصلوۃ والسلام، پتہٕ ووٚنُن فرشتن، "تَلہٕ سا ؤنِو یِمن ہُنٛد ناو، اگر تُہۍ پٔزۍ جٲری ٲسِو پننِس ہُتھ کتھِ منٛز۔" تِمو ووٚن، "قالوا سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم"۔ تِمو ووٚن، ہے، اَسہِ چھِ تِژٕے ہن پتہ، یہِ تۄہہِ أسۍ ہیٚچھنٲیِو۔ پتہٕ قال يا آدم أنبئهم بأسمائهم فلما أنبأهم بأسمائهم قال ألم أقل لكم إني أعلم غيب السماوات والأرض وأعلم ما تبدون وما كنتم تكتمون۔ چھُنا؟ اور پتہٕ کیٛاہ فرمووُن؟ پتہٕ چھُ رۄب فرمان، مےٚ ووٚن پتہٕ فرشتن کہِ کٔرِو أمِس برونٛہہ کنہِ سجدٕ۔ گوٚو آدم علیہ الصلوۃ والسلام سٕنٛز فضیلت کمہِ ذٔریعہٕ گٔے فرشتن پٮ۪ٹھ؟ علمہٕ ذٔریعہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو علمہٕ ذٔریعہٕ کٔر اللہ تعالیٰ ہن فرشتن پٮ۪ٹھ آدم علیہ الصلوۃ والسلام سٕنٛز فضیلت ظٲہِر۔ گوٚو یہِ چھِ علمٕچ بیٛاکھ فضیلت۔ آدم علیہ الصلوۃ والسلامس تہِ مِلیو بجر کمہِ ذٔریعہٕ؟ امے علمہٕ ذٔریعہٕ مِلیوس بجر۔ اور أسۍ کٔمۍ سٕنٛدۍ اولاد چھِ؟ آدم علیہ الصلوۃ والسلام سٕنٛدۍ۔ اور اگر أسۍ تہِ یژھان چھِ تھزر بجر، اَسہِ تہِ چھُ یِہوٚے علم حٲصِل کرُن، سُے علم یُس ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس بہٕ اکثر ونان ہا، تۄہہِ تہِ آسیو بوٗزمُت کینٛہہ درسن منٛز، یا نتہٕ ما آسیو نہٕ بوٗزمُت کِہیٖنۍ۔ آدم علیہ الصلوۃ والسلام کتہِ پٮ۪ٹھ آو؟ آو نا ہیٚرے، آو نا سُہ۔ اللہ تعالیٰ ہن ترٛوو نا ہیٚرِ پٮ۪ٹھ، ہیٚرِ کوٚرُن پتہٕ تخلیٖق اور پتہٕ کوٚت ووت؟ زٔمیٖنس پٮ۪ٹھ ووت نا، جنت چھُنا ہیٚرِ، آدم علیہ الصلوۃ والسلام اوس نا ہیٚرِ جنتس منٛز۔ اور أسۍ چھِنا آز چھِنا وَنان کہِ ایلینز ہسا چھِ آسان، چھِنا یِم حظ؟ ایلینز چھِ ژھانٛڈان پوٚتُس مارسہٕ کِنۍ اور باقٕے ایکسٹرا ہیٚرمِس سپیسَس منٛز، ہاں؟ چھِنا ژھانٛڈان، مگر تِم کم چھِ؟ بہٕ اوسُس یِمَن وَنان، أسی چھِنا تِم ایلین، کیٛازِ؟ أسۍ کَتہِ چھِ ؤتھمٕتۍ؟ أسۍ چھِنہ ہیٚرے ؤتھمٕتۍ، أسۍ ژھانٛڈان ایلینن، مگر تِم کم چھِ؟ أسی، أسۍ کران پانسٕے مُتعلق ریسرچ، ژھانٛڈان پونٛسہٕ ضایع کٔرِتھ۔ أڑۍ وَنان ایلان مسک ہسا چھُ ایلین، کیٛاہ چھُ؟ تہٕ أسۍ چھِ سٲری تیٚلہِ، سُہ تہِ چھُنہ آدم علیہ الصلوۃ والسلام ہیٚرِ پٮ۪ٹھٕے ووٚتھمُت۔ یِم تُہۍ وۄنۍ یِہوٚے ریسرچ پیپر لیکھِو۔ یا وَنہٕ بہٕ، مےٚ ووٚن اَمہِ سۭتۍ گٔژھِو تُہۍ تھوڑا ہُشار۔ گوٚو یہِ کٔژِم فٲیدٕ ووٚن مےٚ؟ شیٚیِم فٲیدٕ۔ شیٚیِم کہِ اللہ تعالیٰ ہن ہسا کٔر آدم علیہ الصلوۃ والسلامس فضیلت کَمہِ ذٔریعہٕ کٔرٕن ظٲہِر فرشتن پٮ۪ٹھ؟ اَمے علمہٕ ذٔریعہٕ۔ اور سٔتِم فضیلت، سُہ گوٚو کہِ علمٕے چھِ بُنیاد تمام، یعنی عقیدٕ اگر اکھ انسان پنُن صحیح یژھِ بناوُن اور عملہٕ یژھِ صحیح بناوُن، تَمِچ بُنیاد تہِ کیٛاہ چھِ؟ علم۔ کیٛازِ اللہ تعالیٰ فرماوان، "الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔" اللہ تعالیٰ ہن بنوو موت تہٕ زندگی تاکہِ سُہ آزمایو تۄہہِ، تۄہہِ منٛز کُس کرِ بہتریٖن عملہٕ۔ اور فضیل ابن عیاض اوس فرماوان، بہتریٖن عملہٕ گٔے یۄس اخلص آسہِ اور اصوب آسہِ۔ اخلص مطلب یۄس رۄب سٕنٛدے خٲطرٕ آسہِ، اور اصوب یتھ طریٖقہٕ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ اکھ انسان کِتھ پٲٹھۍ ہیٚکہِ اخلاص تھٲوِتھ؟ ییٚلہِ أمِس گۄڈٕ علم آسہِ، کِتھ پٲٹھۍ چھُم تھاوُن۔ اکھ انسان کِتھ پٲٹھۍ ہیٚکہِ پیروی کٔرِتھ رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛز، ییٚلہِ أمِس کیٛاہ آسہِ؟ علم آسہِ۔ گوٚو تیٚلے ہیٚکہِ یہِ پنُن عقیٖدٕ تہِ صحیح کٔرِتھ، تیٚلے ہیٚکہِ یہِ پنٕنۍ عبادات تہِ صحیح کٔرِتھ، ییٚلہِ یہِ کیٛاہ؟ علم حٲصِل کرِ۔ گوٚو یہِ تٔر اَسہِ بیٛاکھ فضیلت فکرِ کہِ علمسٕے پٮ۪ٹھ چھُ دارمدار کَمیُک؟ کہِ سٲنۍ عقیٖدٕ تہِ گژھن صحیح اور سانہِ عبادات تہِ گژھن صحیح۔ اور ٲٹھِم فضیلت علمٕچ، سُہ گوٚو کہِ علم چھِ دِلن ہٕنٛز زندگی اور علم چھُ چشمن ہُنٛد گاش۔ علمہٕ سۭتۍ چھُ اکھ انسان زندٕ گژھان۔ رۄبن فرموو، "وَكَذَلِكَ أَوْحَيْنَا إِلَيْكَ رُوحًا مِّنْ أَمْرِنَا۔" یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض کوٚر تۄہہِ کُن نازل پننہِ طرفہٕ روح۔ امہِ تل چھُ علماء کرام، شیخ ابن القیم رحمۃ اللہ علیہ فرماوان، روح سۭتۍ چھُ انسان کیٛاہ گژھان؟ زندٕ۔ گوٚو یُس یہِ علم چھُ، علم شرعی اکھ انسان حٲصِل کرِ، أمِس کیٛاہ کرِ اللہ تعالیٰ؟ یہِ چھُ زندٕ گژھان، نتہٕ چھِ ییٚمِس نہٕ علم شرعی آسہِ، تِم چھِ موٚمٕتۍ۔ تِم چھِ مۄردٕ، یعنی پکان چھِ آسان، پکان ٹِکان چھِ آسان، لیکن تِم چھِ آسان قبرو برونٛٹھٕے گُزریمٕتۍ۔ آو سمجھ؟ تِم چھِ آسان قبرو برونٛٹھٕے۔ گوٚو حقیٖقی زندگی کَمہِ سۭتۍ چھِ گژھان أمِس حٲصِل؟ ییٚمہِ ساتہٕ یہِ علم حٲصِل کرِ۔ کیٛازِ رۄبن فرموو اَتھ روح۔ رۄبن کیٛاہ فرموو اَتھ؟ یِتھَے پٲٹھۍ رۄبن فرموو بیٚیہِ جایہِ، "أَوَمَنْ كَانَ مَيْتًا فَأَحْيَيْنَاهُ۔" کیٛاہ سُہ شخص یُس مۄردٕ اوس اور اَسہِ کوٚر سُہ پوٚتُس زِندٕ؟ "وَجَعَلْنَا لَهُ نُورًا،" اور اَسہِ دیُت تٔمِس نوٗر، "يَمْشِي بِهِ فِي النَّاسِ۔" سُہ نوٗر ہٮ۪تھ چھُ سُہ لُکن درمیان پکان۔ "كَمَنْ مَثَلُهُ فِي الظُّلُمَاتِ۔" تٔمۍ سٕنٛز مثال، یُس کٔمۍ سُنٛد، یعنی بیٛاکھ نفر چھُ سُہ، ییٚمۍ سٕنٛز مثال کیٛاہ چھِ؟ سُہ چھُ انہِ گٹٮ۪ن منٛز، "لَيْسَ بِخَارِجٍ مِّنْهَا۔" سُہ چھُنہٕ تِمو انہِ گٹوٕے منٛز نیران۔ لیکن ہُمِس رۄبن کیٛاہ دِژ ہُمۍ سٕنٛز مثال؟ یہِ اوس موٚمُت اور اَسہِ کیٛاہ کوٚر سُہ؟ زِندٕ اور پننہِ طرفہٕ کٔرٕس روشنی عطا۔ گوٚو یہِ کۄس، یہِ روشنی کیٛاہ چھِ؟ یہِ چھِنہ سۄے وحی یۄس اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلمن یہِ حض یہِ عطا کٔر۔ آو سمجھ؟ گوٚو یہِ چھِ بیٛاکھ فضیلت علمٕچ، یہِ حض یہِ ٲٹھِم فضیلت، سُہ گوٚو کہِ علم چھُ دِلن ہٕنٛز زندگی اور علم چھُ چشمن ہُنٛد گاش اور علمہٕ سۭتۍ چھُ اکھ انسان زِندٕ گژھان۔ اور نٔوِم اور ٲخری فضیلت کتھ منٛز؟ یعنی قرآنس منٛز یُس رۄب فرماوان چھُ، یعنی مےٚ ووٚن نا 153 چھِ، مےٚ ووٚن تۄہہِ تَمہِ منٛز وۄنۍ نَوَے، تُہۍ تھٔکِو یِمو سۭتۍ تہِ، اَمہِ سۭتۍ گٔژھِو تُہۍ وۄنۍ ہُشار۔ نٔوِم فضیلت چھِ وَنان، علم چھُ أکِس اِنسانَس حقس پٮ۪ٹھ جُرأت دِوان، حقس پٮ۪ٹھ مضبوٗطی دِوان، یہِ چھُ حقس پٮ۪ٹھ کھڑا ہٮ۪کان روٗزِتھ۔ کَتھ بُنیادَس پٮ۪ٹھ؟ علمہٕ کِس بُنیادَس پٮ۪ٹھ۔ وَنان چھُنہ کُس تام سُہ نفر اوس، ہاں، برونٛٹھ حض، برونٛٹھمِس زمانَس منٛز، تٔمۍ ووٚن بیٚیِس نفرَس، ہے، او، بہٕ ژھٕنَتھ مٲرِتھ، پَر کلمہٕ۔ کلمہٕ ما چھِ پرناوُن زبردستی کٲنٛسہِ؟ بہرحال تٔمۍ ووٚننَس، ہُہ کھوٗژ، تٔمۍ ووٚننَس، پرناو۔ ووٚننَس، مےٚ پانَس تہِ چھُنہٕ یاد کِہیٖنۍ۔ تۄہہِ سمجھ؟ ووٚننَس، مےٚ چھُنہٕ پانَس تہِ یاد۔ چھُنہ کُنہِ ساتہٕ؟ گوٚو اس لیے غرض چھُ، کُنہِ ساتہٕ أسۍ ہٮ۪کو یِتھی نفر ٲسِتھ۔ أسۍ وَنو کٲنٛسہِ، لا الہ الا اللہ شروٗع چھےٚ پتہ؟ وۄنۍ مےٚ چھَنہٕ پَیی، بوزنٲیِو۔ أسۍ وَنو، ژےٚ چھُنہٕ پانَس تہِ پتہ کِہیٖنۍ۔ یہِ ما چھُ کَرُن؟ اَسہِ گژھو کیٛاہ آسٕنۍ؟ گوٚو علمہٕ سۭتۍ چھِ أکِس اِنسانَس کیٛاہ مِلان؟ جُرأت مِلان۔ یہِ چھُ کَران ابن القیم رحمۃ اللہ علیہ ذِکِر، وَنان علمٕچ ہسا چھِ 145 فضیلت چھُ تَتھ منٛز یہِ ذِکِر کَران۔ وَنان ییٚلہِ سلیمان علیہ الصلوۃ والسلامن کٔرۍ نا پَنُن لشکر جمع، ہُد ہُد اوس غٲب۔ ہُد ہُد کیٛاہ اوس؟ ہُد ہُد اوس غٲب۔ تٔمۍ ووٚن، ہے، ہُد ہُد کوٚت چھُ گوٚمُت؟ ہاں؟ بہٕ ہسا کَرَن کیٛاہ؟ بہٕ ژھٕنَن سُہ ذبح کٔرِتھ اور نَتہٕ دِمہٕ بہٕ تٔمِس زبردست سخت عذاب۔ وَنان ییٚلہِ ہُد ہُد آو واپس، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚنُس، "أحطت بما لم تحط به۔" ووٚنُس، اے سلیمان علیہ الصلوۃ والسلام، مےٚ لوٚگ تَمہِ چیٖزُک پتہ یُس نہٕ تۄہہِ پتہ چھو۔ اس لیے اَتہِ ہُد ہُدس کٔمۍ دِژ جُرأت؟ علمن۔ ییٚلہِ أمِس پتہ ٲس سُہ چیٖز، ییٚمِس نہٕ سلیمان علیہ الصلوۃ والسلامس خبر ٲس، علمہٕ سۭتۍ چھِ أمِس لۄکٕٹِس ہُد ہُدس مِلے جُرأت، کیٛازِ أمِس نِش اوس علم۔ آوا سمجھ؟ ابن القیم ونان، "وإلا فالهدهد مع ضعفه لا يتمكن في خطابه لسليمان مع قوته بمثل هذا الخطاب لولا سلطان العلم۔" ونان، ہُد ہُد ہیٚکہِ ہے نہٕ سلیمان علیہ الصلوۃ والسلامس خطاب کٔرِتھ، کیٛازِ تٔمۍ سٕنٛدِس قابوٗوَس منٛز ٲسۍ جِن ٲسۍ نا۔ ہُد ہُد کیٛاہ وَنہِ ہا تٔمِس؟ پیوٗنٛت اکھ جانور، تٔمِس کٔمۍ دِژ یہِ جُرأت؟ تٔمِس اوس علمُک طاقت، کیٛازِ تٔمِس ٲس پتہ، تٔمۍ اوس تہِ وُچھمُت ییٚمیُک نہٕ سلیمان علیہ الصلوۃ والسلامس احاطہٕ اوس۔ پتہٕ چھُ ونان ابن القیم، ونان اکہِ ساتہٕ اوس اکھ اہلِ علمو منٛز اوس اکھ شخصا، أمِس آو اکھ نفر، ووٚنُس، ہے، یِتھ پٲٹھۍ حظ چھُ سوال تہٕ اَتھ دیٖتو جواب۔ أمۍ ووٚنُس، مےٚ چھَنہٕ پتہ۔ اَتہِ اوس أمۍ سُنٛد شاگرد، تٔمۍ ووٚنُس، ہے، مےٚ چھِ پتہ۔ أمۍ دیُت نا جواب، وَنان، اُستادَس کھوٚت زبردست شرارت۔ ووٚنُس، ہے، ییٚلہِ نہٕ پتہ چھِ مےٚ تہٕ ژےٚ کِتھ کٔنۍ چھے پتہ؟ وَنان، تٔمۍ ووٚنُس، أیُّهَا الأُستاذ، ووٚنُس، اے میانہِ اُستاذ، لست أعلم من سليمان بن داود، ژٕ چھُکھ نہٕ سلیمان سٕنٛدِ کھۄتہٕ زیادٕ علم تھاوان، ولو بلغت في العلم ما بلغت، اگر ژٕ علمس منٛز خبر کوٗتاہ واتکھ، ولست أنا أجهل من الهدهد، اور نہ چھُس بہٕ ہدہد سٕنٛدِ کھۄتہٕ جاہل۔ ٹھیٖک چھا؟ ییٚلہِ ہدہدن ووٚن سلیمان علیہ الصلوۃ والسلامس، اور سلیمان علیہ الصلوۃ والسلام ما ووٚن پتہٕ تٔمِس واپس، ہے، ژےٚ کیٛازِ ووٚنُتھ، تۄہہِ حظ چھُو نہٕ پَیی یُس مےٚ پتہ چھِ، اس لیے تۄہہِ کتھ کھوٚتوٕ شرارت؟ وَنان تٔمِس گٔے پتہٕ تٔمۍ عالمن کٔر ژھۄپہٕ، دَپان، ہے، یہِ چھُ پوٚز وَنان۔ آو سمجھ؟ ابن القیم چھُنا رحمۃ اللہ علیہ، تٔمۍ ییٚلہِ کِتاب لیٚچھ نا مدارج السالکین، مدارج السالکین یۄس چھےٚ نا کِتاب، سۄ چھِ اصلی بیٚیہِ اَکہِ کِتابہِ ہُنٛد شرح۔ تَتھ کِتابہِ چھُ ناو منازل السائرین۔ کیٛاہ چھُ ناو؟ منازل السائرین۔ تٔمۍ لیوٚکھ تَتھ شرح۔ پتہٕ اوس کُنہِ جایہِ تٔمۍ لیوٚکھمُت، یۄس منازل السائرین چھےٚ نا، سۄ چھِ بیٚیِس أکِس عالمہٕ سٕنٛز کِتاب۔ تٔمِس چھُ ناو الہروی، امام الہروی، شیخ الاسلام الہروی۔ تٔمۍ اوس تَتھ منٛز لیوٚکھمُت کینٛہَن جایَن، یعنی تِم کینٛہہ چیٖز یَتھ پٮ۪ٹھ پکڑ تٔمِس گژھِ۔ ابن القیم صٲبَن کوٚر تٔمِس، یعنی کرٹِسایز، ییٚتٮ۪ن ہسا چھُ أمۍ غلط ووٚنمُت، ییٚتٮ۪ن ہسا چھُنہٕ غلط ووٚنمُت۔ پتہٕ ووٚن ابن القیم صٲبَن تہِ تَتٮ۪ن، ووٚنُن، ہے، اگر کٲنٛسہِ ما کھسہِ شرارت، مےٚ ہسا چھُ أمِس نِش استفادٕ کوٚرمُت، یعنی مےٚ ہسا مِلیو اَمہِ کِتابہِ سۭتۍ فٲیدٕ، لیکن حق چھُ اَسہِ زیادٕ ٹوٹھ کٔمۍ سٕنٛدِ کھۄتہٕ؟ أمِس شیخہٕ سٕنٛدِ کھۄتہٕ۔ اور پتہٕ ووٚنُن یِہوٚے، ووٚنُن ہدہدن تہِ ہسا ووٚن سلیمان علیہ الصلوۃ والسلامس کہِ مےٚ لٔج تہِ پتہ یۄس نہٕ تۄہہِ پتہ چھو۔ تۄہہِ آو مسلہٕ سمجھ؟ گوٚو غرض چھُ، یہِ ٲس نٔوِم فضیلت کہِ علمہٕ سۭتۍ چھِ أکِس اِنسانَس جُرأت مِلان۔ ییٚلہِ أسۍ علم آسہِ، ییٚلہِ أسۍ راسِخ آسو، اَسہِ آو نا وَننہٕ کہِ ادع إلى سبيل ربك بالحكمة، حکمت سان دِیِو سا دعوت، یا قل هذه سبيلي أدعو إلى الله على بصيرة۔ فرمٲیوُکھ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھو میٲنۍ وَتھ، بہٕ چھُس بُلاوان رۄبَس کُن کَتھ پٮ۪ٹھ؟ علمہٕ کِس بُنیادَس پٮ۪ٹھ۔ گوٚو أسۍ چھِ دعوت دِوان کَتھ بُنیادَس پٮ۪ٹھ؟ علمہٕ کِس بُنیادَس پٮ۪ٹھ۔ أسۍ کوٗتاہ مضبوٗط گژھو اَتھ علمَس منٛز آسٕنۍ؟ آسان سٲنۍ دعوت چھَنہٕ جذباتن پٮ۪ٹھ چلان اور پتہٕ لگاوِ یہِ کانٛگٕر اور پتہٕ لگاوِ یہِ باقٕے لڑٲے کرِ، نالس ژھٕنہِ تھپھ، پلو ژھٕنہِ ژٔٹِتھ، نہ تِتھ پٲٹھۍ چھَنہٕ یہِ دعوت چلان، بلکہِ یہِ چھُ قرآن و سُنت کِس علمس پٮ۪ٹھ۔ اس لیے تیٚلہِ کوٗتاہ گژھو أسۍ مضبوٗط آسٕنۍ اَتھ علمس منٛز؟ زبردست مضبوٗط، کیٛازِ اَسہِ نِش چھُ یِہوٚے اکھ چیٖز، ییٚمہِ سۭتۍ أسۍ باقین دعوت دِمو۔ سمجھ چھِ یِوان؟ اس لیے یُتھُے أسۍ وَنان چھِنہ کہِ أسۍ چھِ اہل الحدیث، کیٛاہ چھِ؟ اہل الحدیث، اَتھ چھُ گژھان ترجمہٕ کٲشِر پٲٹھۍ حدیث وٲلۍ۔ أسۍ چھِ کیٛاہ؟ حدیث وٲلۍ چھِ أسۍ وَنان۔ کیٛاہ چھِ وَنان؟ حدیث وٲلۍ۔ اگر تُہۍ مطلب کیلہٕ چھُنہ آسان کانٛہہ کَران ریڈَس پٮ۪ٹھ، تٔمِس کیٛاہ وَنان چھِ کٲشِر پٲٹھۍ؟ کیلہٕ وول وَنوس نا؟ گوٚو کیلہٕ وول ییٚلہِ أسۍ کٲنٛسہِ چھِ وَنان، اَسہِ کیٛاہ تَران تَمہِ تَل فِکرِ؟ یہِ چھُ کیلَے آز کٕنان۔ اگر کٲنٛسہِ وَنو، یہِ چھُ سنٛگتر وول، یہِ کیٛاہ چھُ کٕنان؟ سنٛگترٕے ییٚتہِ۔ چھا ٹھیٖک؟ اگر کٲنٛسہِ وَنو، یہِ چھُ پَلو وول، سُہ کیٛاہ آسہِ کٕنان؟ اگر کانٛہہ نفر، مثال، اَکہِ دۄہ درٛاو پَلو کٕننہِ، 365 دۄہَن منٛز کیٛاہ درٛاو یہِ اَکہِ دۄہ؟ أمِس وَنہِ کانٛہہ پَلو وول؟ وَنٮ۪س۔ اور اگر مالہٕ وول کٔمِس وَنان؟ اگر کٲنٛسہِ 100 رۄپیہِ آسہِ چَندَس، أمِس کیٛاہ وَنو؟ مالہٕ وول وَنو أمِس، یہِ چھُ مالہٕ وول۔ مالہٕ وول کٔمِس وَنان؟ ییٚمِس گُتُل مال آسہِ۔ یِتھَے پٲٹھۍ حدیث وول، حدیث وول کیٛاہ گوٚو؟ ییٚمِس واریاہ، یعنی ییٚمِس علم، یعنی ییٚمِس حدیث آسان خوٗنَس تہٕ مازَس منٛز دَو دَو کَران۔ تٔمِس آسہِ نہٕ حدیثو بغٲر نِندٕر یِوان، تٔمِس آسہِ حدیثنٕے سۭتۍ مَزٕ لَگان، تٔمِس آسہِ قرآن چٮ۪ن آیتَنٕے سۭتۍ مَزٕ لَگان، تٔمِس آسہِ نہٕ نِندٕر کھَسان۔ اس لیے تٔمِس وَنو حدیث، سُہ آسہِ ہمیشہِ کیٛاہ، تٔمِس سٕنٛزِ زبانہِ پٮ۪ٹھ آسہِ کیٛاہ؟ حدیث جٲری۔ باقٕے آسہِ نہٕ ریکارڈ وَنان، باقٕے آسہِ نہٕ فِلمہٕ وٕچھان، باقٕے آسہِ نہٕ ڈرامہ وٕچھان، لیکن تٔمِس کیٛاہ آسہِ؟ تٔمِس آسَن حدیث جٲری، تٔمِس آسَن قرآن چہِ آیتہٕ جٲری۔ أمِسٕے وَنو یہِ چھُ حدیث وول۔ أسۍ ترٛاوو پانَس کُن نظر، أسۍ چھا تَتھ لیولہِ پٮ۪ٹھ کِنہٕ کِہیٖنۍ؟ مگر کوٗشِش چھَنہ کَرٕنۍ۔ أسۍ ما ترٛاوو، ہے چلو أسۍ نہ چھِنہٕ وۄنۍ کِہیٖنۍ، أسۍ آسو نہٕ وۄنۍ ترٛٲوتھٕے۔ نہ، ترٛاوُن چھُنہٕ کینٛہہ، أسۍ چھِ صحیح طریٖقَس پٮ۪ٹھ، لیکن مضبوٗط چھُ اَتھ منٛز گژھُن۔ تۄہہِ آو سمجھ مسلہٕ؟ گوٚو اس لیے کٔژ ٲسۍ یہِ؟ کٔژِم فضیلت ٲس یہِ؟ نٔیِم فضیلت۔ گوٚو یہِ اوس گۄڈٕ، یہِ کٔژِم حصہٕ اوس؟ گۄڈٕ وَنو أسۍ کہِ علمِ شرع، علم کیٛاہ گوٚو، اور دوٚیِم کیٛاہ ووٚن اَسہِ وۄنۍ کہِ قرآنَس منٛز کیٛاہ چھِ اَمِچ فضیلت آمٕژ۔ وۄنۍ کیٛاہ چھُ اَسہِ وٕچھُن؟ نبی صلی اللہ علیہ وسلمو کیٛاہ کٔر فضیلت ذِکر؟ تِم کَرو نہٕ أسۍ زیادٕ ذِکر کینٛہہ۔ نبی صلی اللہ علیہ وسلمو کٔرۍ واریاہ چیٖز کٔرِکھ ذِکر، تَتھ منٛز کَرو أسۍ پانٛژھ چیٖز۔ کٔژ؟ پانٛژھ چیٖز۔ گۄڈٕنِچ فضیلت چھِ اَتھ منٛز وَنان العلم، یعنی گۄڈٕنِچ فضیلت چھِ العلم فرض علی کل مسلم۔ آو سمجھ؟ علم ہسا چھُ ہر مسلمانس پٮ۪ٹھ کیٛاہ؟ فرض۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرمو، طلب العلم فریضۃ علی کل مسلم۔ علم طلب کرُن چھُ ہر مسلمانس پٮ۪ٹھ فرض۔ یُس یہِ حدیث چھُ نا، اتھ منٛز چھِ کینٛہہ ونان کہِ یہِ نسا چھَنہٕ سند تیوٗتاہ مضبوٗط کِہیٖنۍ، لیکن شیخ البانی صٲب چھُ ونان یہِ چھُ تقویت لبان، یعنی یہِ چھُ سٹرنگتھ لبان اور یہِ ہسا چھُ مضبوٗط پوٚتُس گژھان۔ آو سمجھ مسلہٕ؟ گوٚو اس لیے یہِ چھُ صحیح روایت۔ اور بیٚیہِ چھُ ابن القیم صٲبُن کلام یُتھُے أسۍ وۄنۍ یہِ پرو، اَسہِ گژھِ کلیئر۔ گوٚو علم طلب کرُن کیٛاہ چھُ؟ فرض۔ لیکن کۭژاہ علمہٕ ہن چھِ فرض کرٕنۍ حٲصِل؟ سۄ علم، تیٖژاہ علمہٕ ہن ییٚمہِ سۭتۍ سون عقیٖدٕ صحیح گژھِ اور ییٚمہِ سۭتۍ أسۍ اللہ تعالیٰ سٕنٛز عبادت ہٮ۪کو صحیح پٲٹھۍ کٔرِتھ اور ییٚمہِ سۭتۍ سٲنۍ معاملات اصل گژھن، ییٚمہِ سۭتۍ أسۍ پنٕنۍ زندگی ہٮ۪کو اسلامس مُطٲبق گُزٲرِتھ۔ تیٖژاہ ہن چھِ فرض۔ لیکن ہر کٲنٛسہِ چھُنہٕ مُفتی بنُن، ہر کٲنٛسہِ چھُنہٕ مُفسر بنُن، ہر کٲنٛسہِ چھُنہٕ مُحدث بنُن، ما؟ لیکن بُنیٲدی علم گژھِ اَسہِ سارنٕے پتہ آسُن۔ اَسہِ چھا سُہ بُنیٲدی علم چھا اَسہِ پتہ سارنٕے؟ اگر تُہۍ ؤنِو، بہٕ پرٛژھو تیٚلہِ تۄہہِ سوال، ییٖتِس کالس تُہۍ پتہٕ پانے ؤنِو کیٛاہ تَمہِ پتہٕ؟ نہ۔ سوائے الا ماشاء اللہ، ییٚمِس پٮ۪ٹھ اللہ تعالیٰ سُنٛد رحم آسہِ۔ اس لیے غرض چھُ کہِ، یعنی علمس کیٛاہ، رسول اللہ علیہ السلام کیٛاہ فرمو علمٕچ اہمیت؟ فرمووُکھ، یہِ علم طلب کرُن ہسا چھُ ہر مسلمانس پٮ۪ٹھ کیٛاہ؟ فرض۔ ابن القیم فرماوان رحمۃ اللہ علیہ، فرماوان، "ان الایمان فرض علی کل احد۔" ونان، ایمان انُن ہسا چھُ ہر أکِس پٮ۪ٹھ فرض۔ ایمان انُن چھُ ہر أکِس شخصس پٮ۪ٹھ فرض۔ یہِ چھا پوٚز کِنہٕ اپُز؟ چھُنہ، ایمان انُن چھُ ہر أکِس پٮ۪ٹھ فرض۔ ونان، "فلا يتصور وجود الایمان الا بالعلم والعمل۔" ونان، ایمانُک وجوٗدٕے یی نہٕ تصورس منٛز ییٖتِس کالس نہٕ أمِس علم تہٕ عمل آسہِ۔ ایمان انُن چھُ فرض، اور ایمان چھُ یی نہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ أکِس انسانس کیٛاہ آسہِ؟ علم تہٕ بیٚیہِ کیٛاہ آسٮ۪س؟ عمل آسٮ۪س۔ آوا سمجھ؟ "ثم شرائع الاسلام واجبہ۔" اور امہِ پتہٕ چھِ اسلام چہِ کامہِ، چھےٚ نا، مطلب، اسلامٕکۍ ارکان، تِم تہِ کیٛاہ چھِ؟ نماز پرٕنۍ کیٛاہ چھِ؟ فرض۔ روزٕ تھاوٕنۍ کیٛاہ چھِ؟ فرض۔ حج کرُن کیٛاہ چھُ؟ زکوٰۃ کیٛاہ چھُ؟ چھِنہ یِم چیٖز؟ گوٚو یِم تہِ چھِ واجب۔ "ولا يمكن اداؤها الا بعد معرفتها والعلم بها۔" اور یِم تہِ ہٮ۪کو نہٕ ادا کٔرِتھ کِہیٖنۍ، ییٖتِس کالس نہٕ أمِس اتھ متعلق علم آسہِ۔ اور چھُنہ ٹھیٖک، گوٚو اَسہِ گوٚژھ علم آسُن۔ "والله تعالى اخرج عباده من بطون امهاتهم لا يعلمون شيئا۔" اللہ تعالیٰ ہن کٔڑۍ انسان لُکھ ماجہِ ہٕنٛزو یٔڈو منٛز، تِمن اوس نہٕ علم تَمہِ ساتہٕ۔ یُتھُے أسۍ زاے ماجن، أسۍ ٲسۍ تَمہِ ساتہٕ زانان کینٛہہ؟ ما ٲسۍ زانان؟ ییٚلہِ نہٕ وۄنۍ زانان ٲسۍ کِہیٖنۍ۔ اور ہورٕ چھُ اَسہِ ایمان خٲطرٕ تہِ علم ضروٗری، اور عملہٕ کرنہٕ خٲطرٕ تہِ چھُ علم ضروٗری۔ ییٚلہِ نہٕ وۄنۍ ماجہِ ہٕنٛدیو یٔڈو منٛز کانٛہہ زٲنِتھ چھُ نیران، تیٚلہِ کیٛاہ چھُ یِوان کرُن تیٚلہِ؟ تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُنہ حٲصِل کرُن۔ گوٚو اس لیے سُہ چیٖز ییٚمہِ روٚستُے نہٕ أسۍ فرض ہٮ۪کو پوٗرٕ کٔرِتھ کِہیٖنۍ تہِ، سُہ چیٖز تہِ کیٛاہ چھُ بذاتِ خود فرض۔ "ما لا يتم الواجب الا به فهو واجب۔" سۄ کٲم ییٚمہِ روٚستُے نہٕ واجب گژھِ مُکمل کِہیٖنۍ، سۄ کٲم تہِ کیٛاہ چھِ آسان بذاتِ خود واجب۔ تۄہہِ آو سمجھ؟ اس لیے اتہِ توٚر فِکرِ پوٗرٕ بالکل کلیئر۔ حدیث تہِ چھُ أتھۍ مُطٲبِق اور سون فہم تہِ چھُ اَسہِ یِہوٚے وَنان کہِ سُہ علم ییٚمہِ سۭتۍ اَسہِ ایمان صحیح گژھِ اور سانہِ عبادات صحیح گژھن، سٲنۍ معاملات صحیح گژھن، تیٖژاہ علم ہن حٲصِل کرٕنۍ کیٛاہ چھِ أکِس اِنسانَس پٮ۪ٹھ لازمی۔ گوٚو یہِ چھِ علمٕچ فضیلت کہِ علم حٲصِل کرُن ہسا چھُ لازم أکِس اِنسانَس پٮ۪ٹھ۔ اور دوٚیِم فضیلت کہِ علم چھُ پیغمبرن ہُنٛد کیٛاہ؟ میراث، یُس اَسہِ ووٚن اوٚتن تام۔ علم چھُ پیغمبرن ہُنٛد کیٛاہ؟ میراث، علیہم الصلوۃ والسلام۔ وٕچھِو تُہۍ، اتھ مُتعلق چھُ حدیث ابو ہریرہ صٲبُن رضی اللہ عنہ۔ وَنان اَکہِ ساتہٕ اوس ابو ہریرہ صٲب ژاو بازرس منٛز۔ ابو ہریرہ صٲب اوس کُنہِ ساتہٕ جوک کران، ہا؟ ابو ہریرہ صٲب یُتھُے گورنر بنووُکھ نا مدیٖنہس، سُہ اوس گژھان جنگلس کُن زِنۍ بور اننہِ۔ زیُن بور، گورنر اوس سُہ مدیٖنہس۔ اور سُہ کیٛاہ اوس گژھان؟ زیُن اننہِ۔ پتہٕ اوس نا بازرٕ مٔنٛزۍ پکان، اَتہِ ٲس بِرٕ آسان، سُہ اوس تِمن وَنان، "ہے، گورنرس ترٛٲیِو جاے، دٔچھُن کھووُر روٗزِو۔" کٔمِس ترٛٲیِو جاے؟ گورنرس۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یِہوٚے ابو ہریرہ صٲب وَنان چھُ، وَنان یُتھُے یہِ بازر گوٚو نا، ووٚنُکھ، "یا اہل السوق"، ووٚنُکھ، "اے بازرٕ والیو، ما اعجزکم، ہے تُہۍ کوٗتاہ عاجز، یا تُہۍ ہا گوٚو مِس ہا گوٚو سورُے۔" تِمو ووٚنُس، "ہے کیٛاہ حظ دٔلیٖل یا ابو ہریرہ؟" ووٚنُس، "ہے رسول اللہ علیہ الصلوۃ والسلام سٕنٛز وراثت گژھان تقسیٖم مسجدِ منٛز، تُہۍ ییٚتٮ۪ن بِہِتھ بازرس منٛز۔" ٹھیٖک چھا؟ تِم ٲسۍ شاگرد ٲسِس، یا مسجد بازرس منٛز ٲسۍ واریاہ۔ تِمو ووٚنُس، "ہے کَتٮ۪ن حظ؟" ووٚنُس، "ہے مسجدِ منٛز۔" تہٕ تِم گٔے تور، تِم گٔے تیزی سان، لیکن ابو ہریرہ صٲب بیوٗٹھ أتھی، تٔمِس اوس نہٕ پتہ یِم یِن اورٕ واپس۔ تِم آیہِ واپس، ہے، ووٚنُس، "اے ابو ہریرہ، اَسہِ نَے تَتہِ وٕچھُے نہٕ کینٛہہ۔ تَتہِ اوس، کیٛاہ مذاق کوٚروٕ اَسہِ تۄہہِ؟" ووٚنُس، "تۄہہِ کیٛاہ وٕچھوٕ تَتہِ؟" ووٚنُس، "ہے، تَتہِ ٲسۍ أڑۍ نٮ۪ماز پَران، أڑۍ ٲسۍ قرآن پَران، اور أڑۍ ٲسۍ حلال حرام وَنان کہِ کُس چیٖز چھُ حلال، کُس چیٖز چھُ حرام۔" ووٚنُکھ، "ویحکم، ہے، گٔیوٕ تباہ، فذاک میراث محمد صلی اللہ علیہ وسلم، یِہوٚے گٔے محمد صلی اللہ علیہ وسلم ہٕنٛز کیٛاہ؟ وراثت۔" وٕچھ صحیح روایت، ہاں، صحیح ترغیب و ترہیبس منٛز وَنان اَتھ شیخ البانی، یہِ چھِ صحیح روایت۔ گوٚو علم چھُ رسول اللہ علیہ الصلوۃ والسلام ہُنٛد کیٛاہ؟ میراث۔ یہِ چھُنہ فضیلت، اَمہِ کھۄتہٕ فضیلت کیٛاہ چھِ؟ أمِس چھِ مِلان وراثت کٔمۍ سٕنٛز؟ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ اور ترٛیٚیِم فضیلت یۄس چھِ کہِ رسول اللہ علیہ الصلوۃ والسلام کوٚر وصیت اَسہِ۔ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ پانہٕ تہِ خٲر مقدم کران ییٚلہِ کانٛہہ علم حٲصِل کرنہٕ خٲطرٕ یی ہا، اور صحابن تہِ فرمووُکھ، ابو سعید خدری صٲبس فرمووُکھ، فرمووُس کہِ طالب علم ہسا یِن تۄہہِ نِش علم حٲصِل کرنہٕ خٲطرٕ، ییٚلہِ تِم یِوان آسنو تِمن ٲسۍزیو مرحبا ونان۔ تِمن ٲسۍزیو، تِم پننہِ مجلس ٲسۍزیو تِہنٛدِ خٲطرٕ کیٛاہ کران؟ کُشادٕ کران۔ وٕچھِو تُہۍ، اَکہِ ساتہٕ وَنان صفوان ابن عسال اوس رضی اللہ عنہ صحابی، وَنان، بہٕ ہسا آس نبی صلی اللہ علیہ وسلم نِش مدینہ، اور تِم ٲسۍ مسجد شریفس منٛز، یعنی ڈوٚکھ دِتھ ٲسۍ تِم۔ تہٕ مےٚ ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، انی جئت اطلب العلم، بہٕ حظ آس علم طلب کرنہٕ خٲطرٕ۔ کیٛاہ آس؟ کیٛاہ کرنہٕ خٲطرٕ آس؟ علم طلب کرنہٕ خٲطرٕ۔ ٹھیٖک چھا؟ رسول اللہ علیہ السلام کیٛاہ فرمووُس؟ فرمووُس، مرحبا بطالب العلم۔ ووٚنُس، طالب علمس خٲطرٕ ٲسِن کیٛاہ؟ مرحبا۔ مرحبا گوٚو مطلب، یعنی وَژھِ وٲنجہِ چھِ أسۍ ژےٚ کیٛاہ کران؟ خیر مقدم کران۔ گوٚو رسول اللہ علیہ الصلوۃ والسلام فرمووُس طالب علمس مرحبا۔ گوٚو أسۍ تہِ گژھو پننٮ۪ن مساجدن منٛز علم طلب کرن والٮ۪ن کیٛاہ ونٕنۍ؟ مرحبا، یعنی پننہِ مسجد تِمن خٲطرٕ کُشادٕ بناوٕنۍ، پننہِ مسجدن ہٕنٛدۍ دروازٕ تِہنٛدِ خٲطرٕ یَلہٕ تھاوٕنۍ، بلکہِ کانٛہہ نفر ونہِ ہے، أسۍ تھاوو بنٛدٕے، لگٲیِو قُلُف مسجدن، مہ دِیِو یِمن ییٚتہِ پرنہٕ۔ نہ، یہِ چھُنہٕ رسول اللہ علیہ الصلوۃ والسلام ہُنٛد طریٖقہٕ کینٛہہ، بلکہِ أسۍ گژھو پننہِ مسجد کیٛاہ؟ یَلہٕ ترٛاوٕنہِ، أسۍ گژھو خۄش گژھٕنۍ کہِ مسجد منٛز چھِ کیٛاہ؟ علم حٲصِل کران۔ آو سمجھ؟ بلکہِ اگر مسجد منٛزٕے بیٚہہِ اکھ نفر، اگر یِم کیٛاہ آسن، اگر کُنہِ ساتہٕ یعنی یِم حدیث تہِ آسن پانہٕ ؤنۍ ذِکر کران اور اسان گِنٛدان تہِ آسن، مثال کے طور پر مسجد منٛز، سُہ چھُنہ بہتر کمہِ کھۄتہٕ یِم آسن بازرس منٛز نژان اور دربدری کران؟ چھُنہ بہتر؟ گوٚو أسۍ گژھو تتھ، اَسہِ گژھِ برداش آسُن، قوت برداش۔ یہِ نہٕ کینٛہہ کہِ پتہٕ نیرن یِم حد نٮ۪بر، یِمن ہن حلوٕ تہِ بناوُن خٲطرٕ یوٚتھُے پتہٕ دۄہے۔ کُنہِ ساتہٕ چھُ آمتُے پروگرام آسہِ، کینٛہہ آسہِ، لیکن پتہٕ بناوان یِم دۄہے پارٹی تہِ، یِم لگان تُجہِ تہِ ہُتٮ۪ن حمامس پٮ۪ٹھ، تِم ما کرن پوٚتُس؟ گوٚو اس لیے غرض چھُ، لیکن أسۍ گژھو، سٲنۍ وٲنِج گژھِ ؤژھ آسٕنۍ، سٲنۍ دِل گژھن کُشادٕ آسٕنۍ، کیازِ کہِ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ طالب علمن کیٛاہ وَنان؟ مرحبا۔ اور بیٚیہِ کٔرٕکھ وصیت تہِ کہِ یِمن خٲطرٕ ٲسۍزیو پننہِ مجلس کیٛاہ کران؟ کُشادٕ کران۔ گوٚو اس لیے توٚر فِکرِ، یہِ چھِ علمٕچ فضیلت کہِ رسول اللہ علیہ الصلوۃ والسلام تہِ ٲسۍ پانہٕ مرحبا کران یِتھٮ۪ن یِمن نفرن یِم علم طلب کرنہٕ خٲطرٕ یِہن، اور بیٚیہِ فرمووُکھ وصیت تہِ یِمن متعلق۔ اور امہِ پتہٕ چھُ بیٛاکھ ژوٗرِم فضیلت، سُہ گوٚو کہِ علم یُس چھُنہ علم، علمُک نفع چھُ متعدی، متعدی گوٚو علمُک نفع چھُ باقین تہِ، لیکن عبادتُک نفع کٔمِس چھُ واتان؟ أمسٕے۔ عبادتُک نفع، یُتھُے کانٛہہ نفر عبادت کرِ، امیُک فٲیدٕ چھُ أمِس واتان، واریاہ فٲیدٕ چھُ أمِس واتان، پتہٕ چھُ سوسایٹی پٮ۪ٹھ تہِ اِمپیکٹ پٮ۪وان، لیکن اکثر فٲیدٕ کٔمِس چھُ واتان؟ أمسٕے۔ لیکن ییٚلہِ یہِ علم کرِ حٲصِل، امیُک فٲیدٕ کمن چھُ واتان؟ امیُک فٲیدٕ چھُ باقین تہِ واتان۔ اور توے ٲسۍ فرماوان رسول اللہ صلی اللہ علیہ وسلم، ونان ٲسۍ، "فضل العلم احب الی من فضل العبادہ۔" علم، یعنی زیادٕ ایکسٹرا علم حٲصِل کرُن چھُ مےٚ زیادٕ پسند کمہِ کھۄتہٕ؟ ایکسٹرا عبادت کھۄتہٕ، یعنی نفلی عبادتو کھۄتہٕ کیٛاہ چھُ افضل؟ علم، علم شرعی حٲصِل۔ آو سمجھ مسلہٕ؟ گوٚو یہِ فرموو، یہِ چھُ صحیح الجامعس منٛز روایت۔ گوٚو اَتہِ توٚر فِکرِ، کیٛازِ اَمیُک فٲیدٕ کیٛاہ چھُ آسان؟ اَمیُک فٲیدٕ چھُ باقین تہِ آسان، اَمہِ سۭتۍ چھُ یہِ باقین تہِ رہنمٲیی کران۔ اور پوٗنٛژِم فضیلت، سُہ گوٚو کہِ اللہ تعالیٰ اگر کٲنٛسہِ سۭتۍ چھُنہ رٕژرُک ارادٕ کران، کٲنٛسہِ نفرس سۭتۍ رۄب یژھِ کہِ أمِس سۭتۍ کرو کیٛاہ؟ رٕژر، تٔمِس چھُ اللہ تعالیٰ دیٖنُک فہم دِوان۔ تٔمِس چھُ دیٖنُک فہم دِوان، کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، "من یرد اللہ بہ خیرا یفقہہ فی الدین۔" ییٚمِس اللہ تعالیٰ خٲرُک ارادٕ چھُ کران، تٔمِس چھُ دیٖنُک فہم۔ أسۍ چھِ یژھان رۄب گوٚژھ اَسہِ سۭتۍ خٲرُک ارادٕ کرُن کِنہٕ شرُک؟ خٲرُک۔ اس لیے تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ تیٚلہِ کرُن؟ علم حٲصِل۔ گوٚو اس لیے چھِ علمٕچ بیٛاکھ فضیلت یۄس رسول اللہ صلی اللہ علیہ وسلم فرموو۔ گوٚو اس لیے یِم گٔے دوٚیِم، رسول اللہ علیہ الصلوۃ والسلام کیٛاہ فرموو اَتھ متعلق۔ اور ترٛیٚیِم چھِ وۄنۍ کہِ سلفو کیٛاہ ووٚن اَتھ متعلق، سلفِ صالحینو کیٛاہ ووٚن علمس متعلق، اور تَتھ منٛز تہِ کرو أسۍ پانٛژھ شےٚ چیٖز ذِکر، مختصر مختصر۔ تُہۍ ما تھٔکِو؟ کٔژ بجے؟ وُنہِ بجے 7، ہاں؟ مےٚ چھِ پتہ خبر کوٗتاہ ٹایم گوٚو۔ وۄنۍ کیٛاہ چھُ اَسہِ وٕچھُن کہِ سلفو کیٛاہ کوٚر علمس متعلق بیان۔ وَنان گۄڈٕنیُک چھُ اَتھ منٛز علی ابن ابی طالب رضی اللہ عنہ۔ کُس؟ علی ابن ابی طالب رضی اللہ عنہ، تِمو فرموو علمس متعلق۔ کتھ متعلق؟ علمس متعلق فرموو تِمو۔ وٕچھِو تُہۍ وۄنۍ، یُس یہِ علی ابن ابی طالب چھُ نا رضی اللہ عنہ، یہِ بہٕ تۄہہِ وَنہٕ نا وۄنۍ اَمہِ پَتہٕ علی رضی اللہ عنہ کیٛاہ فرموو۔ اَصلَس منٛز چھِ علی رضی اللہ عنہ، تِمو کٔر کٲم، تِمن اوس اکھ شاگرد، تٔمِس اوس ناو کُمیل۔ کیٛاہ اوس ناو؟ کُمیل ابن زیاد۔ کیٛاہ اوس ناو؟ کُمیل ابن زیاد۔ اَکہِ ساتہٕ کٔر کٲم، علی رضی اللہ عنہ کوٚڑ یہِ پانَس سۭتۍ اور أمِس کٔر علی رضی اللہ عنہ نصیحت کینٛہہ، ؤنِہَس کینٛہہ کَتھٕ۔ ابن القیم رحمۃ اللہ علیہ چھِ تِم کَتھٕ کَرِمَژٕ ذِکِر مفتاح دار سعادہس منٛز۔ اور پَتہٕ چھُ ابن القیم صٲبَن تِمَن کَتھَن 86 صفحن پٮ۪ٹھ شرح کوٚرمُت۔ کٔژَن؟ اس لیے تُہۍ ہیٚکِو سُہ وٕچھِتھ۔ مفتاح دار سعادہس منٛز چھُ کٔژَن پیجَن پٮ۪ٹھ یہِ؟ 86 صفحن پٮ۪ٹھ کہِ علی رضی اللہ عنہ کٔمِس کٔر وصیت؟ کُمیل ابن زیادس، رحمہ اللہ۔ اور أتھۍ منٛز چھُ وَنان، وٕچھِو، کُمیل ابن زیادس چھُ یہِ وَنان، کُمیل ابن زیاد، اَکہِ ساتہٕ ہسا درٛاو علی رضی اللہ عنہ أکِس صحراہس کُن اور بہٕ تُلنس سۭتۍ۔ اور پتہٕ ییٚلہِ أسۍ صحراہس منٛز وٲتۍ، اور پتہٕ فرموو اَمہِ پتہٕ علی رضی اللہ عنہ فرموو واریاہ نصیحت أمِس۔ اور تَتھ منٛز فرمووُس اکھ، یا کُمیل، فرمووُس، اے کُمیل، العلم خیر من المال، فرمووُس، علم چھُے مالہٕ کھۄتہٕ بہتر، علم چھُے مالہٕ کھۄتہٕ، العلم یحرسک، علم چھُے ژےٚ کران حفاظت، یحرسک، علم چھُے ژےٚ کران حفاظت، وانت تحرس المال، اور مالس چھے ژےٚ پٮ۪وان حفاظت کرٕنۍ۔ علم کری ژےٚ حفاظت، لیکن مالس کٔمِس چھِ حفاظت کرٕنۍ؟ نفرس پانے۔ والمال تنقصه النفقہ، مال اگر مالہٕ منٛز خرچاوکھ، سُہ چھُے تَمہِ سۭتۍ کیٛاہ گژھان؟ کم۔ والعلم یزکو بالانفاق، لیکن اگر علم خرچاوکھ، سُہ کیٛاہ چھُ، بڑان کِنہٕ کم گژھان؟ یہِ چھِ کتھا، بڑان۔ یوٗتاہ اکھ علم باقین بٲگرایہِ، تیوٗتاہ کیٛاہ چھُ أمِس علم گژھان؟ مضبوٗط، بڑان۔ العلم حاکم، اور علم چھُ حاکم۔ علمٕے چھُنہ فٲصلہٕ کران، یہِ چھا حلال کِنہٕ یہِ چھُ حرام۔ والمال محکوم، اور مال چھُ کیٛاہ؟ محکوم۔ مالس متعلق کُس چھُ لگاوان فٲصلہٕ؟ علم۔ أمِس چھُ پٮ۪وان یُن مولوی صٲبس نِش، مولوی صٲب، یہِ چھا حظ حلال کِنہٕ حرام؟ چھُنہ؟ یہِ کِتھ کٔنۍ چھُ ہٮ۪کان ؤنِتھ؟ علمہٕ کِس بُنیادس پٮ۪ٹھ۔ گوٚو، علم چھُ فٲصِل اور مالس چھُ پٮ۪ٹھ فٲصلہٕ یِوان کرنہٕ۔ آو سمجھ؟ اور ونان چھُس، محبت العلم دین، علمس سۭتۍ محبت تھاوُن چھُ دیٖن، ییٚمہِ ذٔریعہٕ ژٕ اللہ تعالیٰ سٕنٛز عبادت کران چھُکھ۔ اگر ژےٚ علمس سۭتۍ محبت چھُ، یہِ چھِ عبادت۔ علمس سۭتۍ محبت آسُن کیٛاہ چھُ؟ اور ونان، العلم یکسب العالم الطاعة فی حیاتہ۔ اور علم ہسا چھُ أمِس عٲلمس کماوناوان، أمِس چھِ دُنیاہس منٛز کران لُکھ پیروی، چھِنہ؟ تِم چھِ أمِس ونان، یہِ چھِ حظ جٲیز؟ یہِ چھُ ونان جٲیز چھُ، تِم چھِ کران۔ وۄنۍ چھِ، یہِ چھِ حظ ناجٲیز؟ یہِ چھُ ونان ناجٲیز چھُ، تِم کیٛاہ چھِ؟ تِم چھِ سُہ ترٛاوان۔ وجمیل الاحدوثة بعد وفاتہ۔ اور مرنہٕ پتہٕ چھِ أمۍ سٕنٛدۍ لُکھ آسان تعریٖف کران۔ مرنہٕ پتہٕ چھِ أمۍ سٕنٛدۍ لُکھ کیٛاہ آسان کران؟ لیکن یُس مال چھُ آسان، مال کیٛاہ چھُ أمِس؟ ییٖژاہ ہن وۄنۍ خرچٲوُن تھوڑا بہت، تہٕ باقٕے کیٛاہ چھُ گژھان؟ سورُے أتھی روزان۔ تَتھ چھُ ہُم لطف تُلان پوٚتُس، باقٕے فٲیدٕ تُلان۔ چھُنہ مثال کے طور پر ابن القیم صٲب یا علی رضی اللہ عنہ، یُس یِمو یہِ کَتھ فرمو، آز تام چھِ أسۍ وَنان۔ مطلب علی رضی اللہ عنہ، صحابہ یِم، أسۍ چھِ وَنان رضی اللہ عنہ، صحابن ہُنٛد ناو۔ یا یِم تہِ علماء پتھ کُن گُزرے، سٲری زانان تِمن، امام ابو حنیفہ، امام شافعی، امام مالک، امام احمد بن حنبل، چھِنہ؟ یِم تَتھ دورس منٛز بادشاہ ٲسۍ، کٲنٛسے چھَنہٕ پتہ۔ پتہٕ چھِ أمِس بادشاہ سُنٛد تہِ لگان تیٚلے أمِس پتہ، اچھا، یہِ ہسا چھُ امام ابو حنیفہ صٲبنِس دورس منٛز بادشاہ۔ أمۍ ہسا تھٲیو امام ابو حنیفہ قٲدس منٛز۔ اَوا سمجھ، اَسہِ چھُ پٮ۪وان یاد کَمہِ سۭتۍ؟ امام ابو حنیفہ صٲبنہِ ذٔریعہٕ کہِ فلٲنۍ بادشاہ چھُ اوسمُت۔ نتہٕ آسہِ نہٕ تٔمۍ سٕنٛز یاد اَسہِ، لیکن علماہن ہُنٛد تذکرٕ کیٛاہ چھُ ہمیشہِ روزان۔ 1200 ؤری گٔے تَنہٕ پٮ۪ٹھ، لیکن آز تہِ چھِ أسۍ کیٛاہ؟ امام ابو حنیفہ، تِہِنٛدۍ شاگرد اور تِہِنٛدۍ اساتذہ۔ اَوا سمجھ، تِم سٲری چھِکھ أسۍ زانان، چھِکھ نا؟ اور بیٚیہِ چھِکھ سۭتۍ پَران رحمہ اللہ، چھِکھ نا پَران؟ دُعا کَران۔ کۭتیٛاہ دُعا چھِ أسۍ کَران؟ اس لیے یہِ چھُ اَسہِ فٲیدٕ۔ یہِ چھُ فٲیدٕ۔ یہِ گوٚو علی رضی اللہ عنہ فرمو أمِس یہِ چیٖز، ہاں؟ اور بیٚیہِ فرموس، ووٚنُس، یا کمیل، مات خزان الاموال وهم احیاء۔ ووٚنُس، ہے، یِم ہسا مال جمع کرن وٲلۍ ٲسۍ، ہاں، مالک خازن ٲسۍ، تِم موٗدۍ۔ تِم موٗدۍ کتھ منٛز؟ وهم احیاء، زِندٕ ٲسۍتھٕے ٲسۍ تِم مٔمٕتۍ، یعنی تِہُنٛد ذِکرا اوس نہٕ کانٛہہ کران ییٚمہِ ساتہٕ تِم زِندٕ تہِ ٲسۍ۔ والعلماء باقون ما بقی الدهر، اور علماء چھِ تیٖتِس کالس باقی، ییٖتِس کالس زمانہٕ باقی چھُ۔ اعیانهم مفقودہ، تِم عٲلِم چھِنہٕ اَسہِ منٛز وٕنکیٚس موٗجوٗد کینٛہہ۔ وامثالهم فی القلوب موجودہ، لیکن تِہنٛز مثال چھِ سانٮ۪ن دِلن منٛز موٗجوٗد۔ چھُنہ؟ علماء ہُنٛد محبت چھُ سانٮ۪ن دِلن منٛز موٗجوٗد۔ اگرچہِ تِم پانہٕ 700 ؤری، 800 ؤری، 1000 ؤری برونٛٹھ گُزرے، لیکن مالدار شخص کیٛاہ چھُ؟ سُہ چھُ زندگی منٛز تہِ کیٛاہ؟ تٔمِس چھُنہٕ کانٛہہ یادٕے آسان کران۔ تۄہہِ سمجھ یِوان؟ وۄنۍ کیٛاہ پَزِ أکِس اِنسانَس حٲصِل کَرُن؟ علم کِنہٕ مال؟ علم، ٹھیٖک چھا؟ مال تہِ اگر اللہ تعالیٰ دِیہِ، سُہ گوٚو خٲرٕے خٲر، ہاں؟ لیکن اَسہِ پَزِ ترجیح کَتھ دِنۍ؟ علم چھُ اَسہِ ضروٗری حٲصِل کَرُن۔ اور عبداللہ ابن مسعود اوس فرماوان، یہِ چھُ دوٚیِم وۄنۍ، عبداللہ ابن مسعود اوس فرماوان رضی اللہ عنہ، وَنان، اغد عالما، یا تہٕ بَن عالم۔ یہِ کُس چھُ کران نصیحت؟ مٲنۍتو اگر عبداللہ ابن مسعود صٲب یور یِہن آز مسجد منٛز درس دِنہٕ خٲطرٕ، رضی اللہ عنہ، تِم وَنان أسۍ، ہے، أسۍ وَنو تِمن نصیحت کٔرِو، تِم وَنان یا تہٕ بٔنِو عالم، گوٚو اکھ، أسۍ وَنو ٹھیٖک، یہِ ہٮ۪کو نہٕ بٔنِتھ کِہیٖنۍ، یوٗتاہ کَتہِ عٲلِم۔ وَنان او متعلما، نَتہٕ کیٛاہ بَن؟ نَتہٕ بٔنۍ زِ متعلم، نَتہٕ بَن ہیٚچھَن وول۔ ولا تغد بین ذلک، درمیان بیٚیہِ بٔنۍ زِ نہٕ، یا تہٕ بٔنۍ زِ عالم، نَتہٕ کیٛاہ بٔنۍ زِ؟ متعلم۔ کینٛہَن منٛز چھُ آمُت بوزَن وول بٔنۍ زِ۔ آو سمجھ؟ بیٚیہِ بٔنۍ زِ نہٕ، ژوٗرِم بٔنۍ زِ نہٕ کینٛہہ، تیٚلہِ گژھکھ ہلاک۔ گوٚو یہِ اوس فرماوان عبداللہ بن مسعود رضی اللہ عنہ، وَنان کہِ یا تہٕ بَن عالم، نَتہٕ بَن متعلم، نَتہٕ بَن ہیٚچھَن وول۔ اور ییٚلہِ ہیٚچھِ تیٚلے بَنہِ نا پَتہٕ عالم۔ بہٕ چھُس کانٛہہ وَنہِ، بہٕ بَنہٕ ڈایریکٹ عٲلِم، نہ، بہٕ کھَسہٕ ڈایریکٹ یوٗٹیوٗبَس پٮ۪ٹھ گۄڈَے پَرناونہِ، بہٕ ہیٚچھِ تٔتھی۔ اور ابو الدرداء اوس فرماوان رضی اللہ عنہ، فرماوان اوس، العلم بالتعلم، فرماوان اوس، علم ہسا چھُ یِوان ہیٚچھنہٕ ذٔریعہٕ، محنت کرنہٕ ذٔریعہٕ۔ والحلم بالتحلم، بُرُدبٲری ہسا چھِ یِوان ییٚلہِ اکھ اِنسان بُرُدبٲری اختیار کرِ، اَتھ خٲطرٕ تہِ ییٚلہِ یہِ محنت کرِ۔ ومن یتحر الخیر یؤتہ، یُس خٲر ژھانٛڈِ، تٔمِس چھُ خٲر یِوان عطا کرنہٕ۔ ومن یتوقی الشر یوقہ، یُس شر نِش بچنٕچ کوٗشِش کرِ، یہِ چھُ شر نِش بچاونہٕ یِوان۔ آو سمجھ؟ گوٚو ہر کانٛہہ چیٖز چھُ أکِس اِنسانَس محنتہٕ سۭتۍ حٲصِل گژھان۔ اور گۄڈٕ چھُ کیٛاہ؟ رۄب سُنٛد فضل، رۄب سٕنٛز عنایت، لیکن پتہٕ کیٛاہ چھِ؟ سۭتۍ سۭتۍ چھِ أکِس اِنسانَس محنت تہِ کرٕنۍ۔ گوٚو ابو الدرداء صٲبن تہِ کیٛاہ ووٚن؟ العلم بالتعلم، علم ہسا چھُ یِوان کَمہِ ذٔریعہٕ؟ ہیٚچھنہٕ ذٔریعہٕ۔ اور بیٚیہِ چھِ وَنان سانیو سلفو منٛز ووٚن أکۍ، ووٚنُن، الجاہل صغیر وان کان شیخا۔ وَنان، لا علم چھُ لۄکُٹ اگر سُہ بُزرگ تہِ آسہِ۔ والعالم کبیر وان کان حدثا۔ اور عالم چھُ کیٛاہ؟ بوٚڑ، اگر سُہ وٲنٛسہِ کمٕے تہِ آسہِ۔ علم چھُ أمِس بجر کران عطا۔ علم چھُ أمِس تھزر کران عطا۔ آو سمجھ؟ اَسہِ پَزِ وٲنٛسو کِنۍ بوٚڑ گژھُن کِنہٕ علمس منٛز؟ وٲنٛسن منٛز چھُ بوٚڑ گژھٲنی۔ اکھ اِنسان بِہِتھ أکسٕے جایہِ، توتہِ گژھِ نا یہِ بوٚڑُے۔ کانٛہہ نفر ما ہیٚکہِ پَنُن وٲنٛس رُکٲوِتھ؟ أمِس پَزِ وٲنٛسہِ سۭتۍ سۭتۍ کیٛاہ گژھِ أمِس؟ علمس منٛز اور تجرُبس منٛز گژھِ أمِس اضافہٕ گژھُن۔ اور اَمہِ پتہٕ اعمش فرماوان رحمۃ اللہ علیہ، سلیمان الاعمش۔ کُس؟ سلیمان ابن مہران الاعمش۔ سلیمان ابن مہران الاعمش چھُنہ اوسمُت رحمہ اللہ۔ وَنان اَکہِ دۄہ ٲس أمِس کوٗر پانَس نِش بِہِتھ۔ کیٛاہ ٲس بِہِتھ؟ یہِ ٲس أمِس وٕچھان مٲلِس، تھلہِ تھلہِ ٲس وٕچھان۔ أمۍ ووٚن أمِس، "ہے، ژٕ کیٛازِ وٕچھان مےٚ کُن یِتھ پٲٹھۍ؟" ووٚنُس، "بہٕ چھَس وَنان کہِ میٛانہِ ماجہِ کیٛاہ چھُ ژےٚ منٛز بوزناومُت، تٔمۍ کوٚر ژےٚ سۭتۍ خانٛدر۔" ٹھیٖک چھا؟ ووٚنُس، "ژٕ چھُکھ نہٕ تیوٗتاہ شکلہِ، تٔمۍ کیٛازِ کوٚرمُت ژےٚ سۭتۍ خانٛدر؟" یہِ اوس وَنان اکھ عالم موراکووُک، سُہ اوس وَنان کہِ برونٛٹھ ٲسۍ نہٕ وٕچھان یوٗتاہ شکلہٕ صوٗرت، یہِ آو وۄنۍ اَسہِ میٖڈیا اور باقٕے ٹرینڈ، تِمن ٲس نہٕ پَیی آسان۔ اَکہِ دۄہ وٕچھ مےٚ اکھ نفر، سُہ اوس مطلب غٲر مُسلِم، سُہ اوس وَنان، ووٚنُن ہے، سُہ اوس وَنان، میٛانہِ ماجہِ ییٚلہِ خانٛدر کوٚرُکھ، ووٚنُن تٔمِس ہووُکھ تَتہِ اکھ، ووٚنُن خانٛدر کوٚرہَس کٔمِس سۭتۍ؟ ویٚسہِ سۭتۍ۔ ووٚن تٔمِس لٔج پَتہٕ خانٛدرٕ پَتہٕ پَتہ، یعنی سُہ چھُ بدل۔ سُہ اوس وَنان، مےٚ کیٛازِ گوٚو؟ سُہ اوس وَنان، مےٚ گوٚو والد صٲب گۄڈَے رِٹایر واریاہ کال، ووٚن موج چھِ مےٚ وٕنہِ لۄکٕٹ، ووٚن تٔمِس چھُ کوٚرمُت اَدلہٕ بدلہٕ نفرَس سۭتۍ تَمہِ ساتہٕ خانٛدر۔ ٹھیٖک چھا؟ گوٚو اس لیے غرض چھُ، آز چھِنہ أسۍ زیادٕ دِوان، ہے، یَڈ ما چھَس بٔڑ، ہا؟ مثال کے طور پر زٲوِج ما چھِ زیادٕ، وزن کوٗتاہ چھُ، آز چھِ یِم چیٖز تہِ کران معلوٗم، چھِنہ کران؟ اَکہِ دۄہ وٕچھ مےٚ، مطلب، یہِ ما چھِ، وٕچھِو تُہۍ، اگر تۄہہِ منٛز کٲنٛسہِ آسہِ خانٛدر کرُن، سُہ کٔمِس چھُ ڈِسایڈ کرُن؟ مولوی صٲبَس اگر تٔمِس فون آسہِ کرُن، سُہ کیٛاہ پرٛژھِ مولوی صٲبَس؟ سُہ پرٛژھِ مولوی صٲبَس، ہے، مےٚ کَمَن کَمَن کنڈِشنَن ہُنٛد چھُ خیال تھاوُن؟ سُہ وَنٮ۪س، ہے، دیٖندٲری وٕچھزِ، توحیٖد وٕچھزِ، وَنٮ۪س نا۔ اَکہِ دۄہ اوس مےٚ اَکھ کران فون، ووٚن، مولوی صٲب، مےٚ حظ چھُ أکِس جایہِ وٕچھنہِ گژھُن، سۄ چھِ مگر کوٗر تھوڑا زٲوِج پَہَن، بہٕ کَرا تٔمِس سۭتۍ کِنہٕ کِہیٖنۍ کَرُن؟ مےٚ ووٚنُس، ژےٚ چھُے پانہٕ وٕچھُن، یعنی یہِ چھُنہ تٔمِس کَرُن، مےٚ ما چھُ کَرُن؟ اگر مےٚ آسہِ کَرُن، بہٕ وٕچھِ کہِ مےٚ کٔمِس سۭتۍ چھُ کَرُن۔ لیکِن یعنی سُہ وَنان، مےٚ اوس کَران مولوی صٲبَس سۭتۍ مَشوَرٕ، سۄ چھِ زٲوِج پَہَن، بہٕ کَرا تٔمِس سۭتۍ کِنہٕ کِہیٖنۍ؟ مےٚ ووٚنُس، ییٚلہِ ژےٚ پانَس پَسنٛد چھِ، یہِ چھِ پَنٕنۍ پَسنٛد۔ گوٚو غرض چھُ کہِ یہِ ٲس وَنان أمِس سُلیمان الاعمش صٲبَس کہِ یعنی میٛانہِ ماجہِ کیٛاہ وٕچھ تۄہہِ منٛز؟ غرض چھُ کہِ تِم ٲسۍ تَمہِ ساتہٕ وَنان کہِ تقویٰ چھُ، عبادت چھےٚ تہٕ ٹھیٖک چھُ۔ تِم ٲسۍ نہٕ پَتہٕ زیادٕ ہُہ ظٲہری شکل و صوٗرتَس ترجیح دِوان۔ اگرچہِ ہٮ۪کو سُہ تہِ وٕچھِتھ، کانٛہہ پابنٛدی چھَنہٕ کینٛہہ، لیکِن أسۍ چھِ پَتہٕ زیادٕ پَتہٕ أتھۍ دِوان ترجیح اور پَتہٕ چھُ اَکھ اِنسان نِکاح روٚستُے روزان۔ چھُنہ روزان؟ اللہ تعالیٰ دِیِن اَسہِ نجات، اللہ تعالیٰ دِیِن اَسہِ شریعتَس پٮ۪ٹھ عمل کرنُک توفیٖق۔ وَنان یِہوٚے اعمش اوس فرماوان رحمتہ اللہ علیہ، سلیمان ابن مہران فرمووُس کہِ اذا رأیت الشیخ، اگر ہسا ژٕ کانٛہہ بُزرگ وٕچھان، لم یقرأ القرآن، یُس نہٕ قرآن آسہِ، ییٚمۍ نہٕ پوٚرمُت آسہِ، ولم یکتب الحدیث، اور نہ آسن تِم حدیثٕے لیکھمٕتۍ، یعنی مطلب سُہ آسہِ نہٕ علمس سۭتۍ لوے کھوے، تیٚلہِ کیٛاہ کر کٲم؟ تیٚلہِ زان کہِ فإنه من شیوخ القمر، یہِ چھُے تیٚلہِ کیٛاہ؟ زُنہٕ رٲژ ہٕنٛدٮ۪ن بُزرگو منٛز۔ یہِ کیٛاہ چھُ تیٚلہِ؟ شیوخ القمرو منٛز چھِ۔ پتہٕ وَنان ابو جعفر اکھ راوی، وَنان مےٚ ووٚن کٔمِس؟ ابو صالح وَنان مےٚ ووٚن پننِس شیخس، ووٚنمَس، ہے، یہِ کیٛاہ گوٚو یہِ شیوخ القمر، زُنہٕ رٲژ ہٕنٛدۍ یِم شیوخ بُزرگ؟ ووٚنُس، ہے، یِم ٲسۍ آسان، یِم دہری ٲسۍ آسان، یِمن رۄبس پٮ۪ٹھ یقیٖنا اوس آسان، تِم ٲسۍ گژھان تِمن زُنہٕ رٲژن منٛز جمع راتھ کیُتھ، تِم ٲسۍ پتہٕ آسان یِہوٚے تاریٖخا پران، لیکن کانٛہہ نفرا اوس نہٕ وضوٗ کران کینٛہہ، تٔمِس اوس نہٕ وضوٗوٕے تگان یُتھ سُہ نٮ۪ماز پرِ۔ تِمنٕے چھِ وَنان شیوخ القمر، یِہوٚے کتھے یوت کرُن، وانہٕ پینجن پٮ۪ٹھ بِہُن اور بکواس کرُن۔ چھا بکواسٕے یوت کرُن اور وَنوس تَلہ وضوٗ کر، وضوٗ تگٮ۪س نہٕ، صرف اَپٲری محلہٕ کِنۍ، اچھا، أمِس تہِ کرٹِسایز، ہُمِس تہِ کرٹِسایز، اَوا سمجھ، فلٲنۍ کیٛاہ اوس سیُن روٚنمُت، فلٲنۍ سٕنٛز نۄش کِتھ پٲٹھۍ کیٛاہ چھِ کران، فلٲنۍ سُنٛد نیٚچوٗ کیٛاہ کران چھُ، یِہوٚے آسان چھُ دۄہس کران، وَنوس تَلہ وضوٗ کر، سُہ تگٮ۪س نہٕ کرُن۔ ووٚنُس، یِمے چھِ وَنان شیوخ القمر، یعنی یِم جاہل آسان، یِم لا علم آسان، یِمو نہٕ علم آسہِ حٲصِل کوٚرمُت کِہیٖنۍ، یِمو چھِ آسان وٲنٛسٕے یٲژ گُزریمٕژ، لیکن علما چھُکھ نہٕ آسان حٲصِل کوٚرمُت کِہیٖنۍ۔ اَسہِ پَزِ یِہوٚے بَنُن۔ یُتھُے أسۍ بُزرگ گژھو، أسۍ تہِ گژھو بَنٕنۍ شیوخ القمر۔ ما گژھو بَنٕنۍ، أسۍ گژھو بَنٕنۍ کیٛاہ؟ وٲنٛس بَڑنَس سۭتۍ سۭتۍ گژھو أسۍ علم حٲصِل کرٕنۍ۔ اور علم حٲصِل کرنَس چھَنہٕ کانٛہہ وٲنٛس کِہیٖنۍ۔ تُہۍ ؤنِو، وۄنۍ چھِ أسۍ، أڑۍ وَنان أسۍ چھِ 40 وُہٕرۍ، أڑۍ وَنان أسۍ چھِ 50 وُہٕرۍ، أڑۍ وَنان أسۍ چھِ 60 وُہٕرۍ۔ اَتھ چھُنہٕ پَرواے، اَکھ اِنسان ہیٚکہِ کُنہِ تہِ ساتہٕ علم حٲصِل کٔرِتھ، شروٗع کٔرِتھ اَکھ اِنسان۔ قرآنٕچ تِلاوت کَرِ، احادیث پَرِ، اور اگر نہٕ پَرُن چھُس تَگان، بوزِ۔ پننہِ مسجدِ منٛز علمی مجلس قائم کرنہٕ، چھِنہ؟ ییٚلہِ أسۍ بیٚہمو، تیٚلے بوزنایہِ نا کانٛہہ۔ ییٚلہِ نہٕ أسۍ بیٚہموٕے پوٚتُس، ییٚلہِ نہٕ أسۍ انکریجی کرو، تہٕ تیٚلہِ چھِ پتہٕ سانہِ مسجد روزان کمو درس و تدریس نِش خٲلی۔ گوٚو اَمہِ خٲطرٕ چھِ پانہٕ اَسہِ محنت کرٕنۍ۔ یہِ اوس وَنان کُس؟ سلیمان ابن مہران الاعمش رحمۃ اللہ علیہ۔ اور عبداللہ ابن بشیر الطالقانی اوس فرماوان رحمۃ اللہ علیہ، سانیو سلفو منٛز، فرماوان اوس، ارجو ان یأتینی امری، مےٚ ہسا چھِ اُمید مےٚ واتہِ میون معاملہٕ، یعنی موت ہسا گوٚژھ مےٚ یتھ حالتس منٛز یُن، والمحبرة بین یدی، اور مِل دوات گٔژھ مےٚ برونٛٹھ کَنہِ آسٕنۍ، بہٕ گوٚژھُس تَمہِ ساتہٕ تہِ کیٛاہ آسُن؟ لیکھان۔ یعنی یہِ اوس وَنان، مےٚ چھُ تمنا، بہٕ گوٚژھُس مرنہٕ کِس دمس تام آسُن علم حٲصِل، علمس سۭتۍ پنُن تعلق تھاوُن۔ یِم چھِنہ سٲنۍ سلف، أسۍ چھِنہ پننِس پانس وَنان، أسۍ چھِ منہج سلفس پٮ۪ٹھ، سلفن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ سلف ٲسۍ یی، سلف ٲسۍ وَنان کہِ اَسہِ گوٚژھ مرنہٕ کِس دمس تام علمس سۭتۍ لٲے کھوے روزُن، أسۍ گژھو مرنہٕ کِس دمس تام علم حٲصِل کرٕنۍ۔ لیکن أسۍ کیٛاہ چھِ وَنان؟ أسۍ چھِ وَنان، أسۍ چھِ یِمن سٲرٕے پتہ، اَسہِ چھَنہٕ بوزنٕچ ضوٚرتھ کِہیٖنۍ۔ وَنان چھِنہ، اکھ نفر گوٚو أکِس بُزرگس نِش، ووٚنُس، ہے، مےٚ علم حٲصِل کرنہٕ خٲطرٕ گوٚوُس۔ سُہ یُتھُے گوٚو نا یورٕ، تٔمۍ بُزرگن تُل وۄنۍ یہِ سموار اَتھس کٮ۪تھ، تٔمۍ پھِر تٔمِس کیٛاہ پوٚتُس؟ تِمو نیوٗ ترٛیش، ہا؟ تٔمۍ پھِر تٔمِس چاے، وۄنۍ پھِر نا تٔمۍ تٔمِس چاے۔ سُہ چھُ تٔمِس پھِران، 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 پھِرنَس نا، یہِ چھِ تٔژ یَتھ منٛز، چھُنا؟ تہٕ أمۍ پھِر نا أمِس، اَتھ وٲژ وۄنۍ کوٚتَن تام یہِ؟ ہیوٚر تام وٲژ۔ أمۍ ہیوٚت أمِس کیٛاہ پَتہٕ پھِرُن؟ اَمہِ پَتہٕ تہِ پھِرُن۔ اَتھ گٔے یَپٲرۍ وۄنۍ کیٛاہ پٲرۍ وۄنۍ سۄ؟ بۄن گٔے نا سۄ؟ ٹھیٖک چھا؟ وَنان، ووٚنُس، ہے، یَتھ چھُ پٮ۪وان بۄن۔ ووٚنُس، ژٕ تہِ چھُکھ آمُت یِتھَے پٲٹھۍ، ژٕ ہیٚچھَکھ نہٕ۔ ژٕ آکھ مےٚ نِش علم حٲصِل کَرنہٕ خٲطرٕ، لیکِن ژےٚ کیٛاہ چھُے بانہٕ؟ ژےٚ چھُے بانہٕ بٔرِتھ، اس لیے ژٕ ہیٚچھَکھ نہٕ کِہیٖنۍ۔ یِہوٚے چھُ اَسہِ گوٚمُت۔ آو سمجھ؟ أسۍ چھِ یِوان مجلِس منٛز، أسۍ چھِ وَنان، وۄنۍ چھِ، ہے، مےٚ چھِ سٲرٕے پتہ، بہٕ وٕچھِ کہِ أمِس کۭژاہ پتہ چھِ۔ یہِ نفر ہیٚچھِ نہٕ۔ ییٚلہِ أسۍ علم حٲصِل کرنہٕ خٲطرٕ گژھو، أسۍ گژھو پنُن پیالہٕ کیٛاہ تھاوٕنۍ؟ خٲلی۔ أسۍ گژھو وَنُن کہِ بہٕ چھُس محتاج اَمہِ علمُک، تیٚلے گژھِ أمِس حٲصِل، تیٚلے روزِ أمِس یاد۔ گوٚو غرض چھُ، یہِ اوس وَنان کہِ مےٚ گوٚژھ آسُن مرنہٕ کِس دمس تام، مےٚ یُتھُے موت یی، مےٚ گوٚژھ تَمہِ ساتہٕ مِل دوات برونٛٹھ کَنۍ آسُن۔ وَنان ابو بکر البصری اوس فرماوان رحمۃ اللہ علیہ، وَنان اوس، بہٕ ہسا ژاس سہل التستریَس نِش رحمۃ اللہ علیہس نِش، اور مےٚ ٲس مِل دوات اَتھس کٮ۪تھ۔ کیٛاہ ٲسٕم؟ مِل دوات چھےٚ نا پتہ؟ اِنک پاٹ، اِنک پاٹ۔ مےٚ اوس سُہ اَتھس کٮ۪تھ۔ وَنان أمۍ ووٚن مےٚ، سہل رحمہ اللہن ووٚن، فرمونم کیٛاہ؟ ژٕ چھُکھ حدیث لیکھان؟ ووٚنمَس، آ، بہٕ چھُس حدیث لیکھان۔ وَنان تٔمۍ ووٚن، اکتب، ژٕ آس حدیث لیکھان، فإن استطعت أن تلقى الله ومعك المحبرة فافعل۔ اگر ژےٚ استطاعت آسی، ژٕ کرکھ رۄبَس سۭتۍ یِہوٚے مِل دواتٕے ہٮ۪تھ مُلاقات، تیٚلہِ کر۔ یعنی مرنہٕ کِس دمس تام روز علم حٲصِل، مِل دوات ترٛٲیزِ نہٕ اَتھٕ منٛزٕ۔ یُس وَنہِ نا، مےٚ چھِ وۄنۍ پتہ، مےٚ چھَنہٕ وۄنۍ تیٲری کرنٕچ ضوٚرتھ کِہیٖنۍ تہِ، بس سُہ گوٚو، مٲنۍ تو، أمِس چھُ جہالتُک گۄڈٕنیُک سٹیپ۔ اِنسانَس چھِ ہمیشہِ تیٲری کرٕنۍ۔ اِنسانَس چھِ ہمیشہِ کیٛاہ، یعنی چاہے پرناوَن وول ٲسۍتن یا چاہے پرن وول ٲسۍتن، یہِ ہیٚکہِ نہٕ کانٛہہ نفر ؤنِتھ کہِ مےٚ کوٚر سٲرسٕے علمس احاطہٕ۔ سُہ چھُ جاہل یُس وَنہِ مےٚ توٚگ سورُے علم، کیٛازِ سٲرسٕے علمس ہیٚکہِ نہٕ کانٛہہ گیراو کٔرِتھ۔ سُہ ہیٚکہِ سٲرسٕے علمس پیغمبر صٲب صلی اللہ علیہ وسلم احاطہٕ کٔرِتھ۔ بیٚیہِ نہٕ تِمن پتہٕ صحابن تہِ، صحابہن تہِ چھِ أسۍ وٕچھان کہِ مثال ابو بکر صدیق صٲبس نِش آیہِ سۄ نانۍ، ہا، تٔمۍ ووٚن، مےٚ دِیِو حظ، مےٚ حظ گُزریو یِتھ پٲٹھۍ نیٚچی سُنٛد نیٚچوٗ، مےٚ دِیِو، مےٚ کوٗتاہ حصہٕ ترِ؟ ابو بکر صدیق صٲبن ووٚن، ژےٚ تری نہٕ کِہیٖنۍ۔ مغیرہ ابن شعبہ گوٚو کھڑا، تٔمۍ ووٚن، مےٚ چھُ وٕچھمُت رسول اللہ علیہ الصلوۃ والسلام دِوان نانہِ شیٚیِم حصہٕ۔ تَتھ چھِ پَنٕنۍ یعنی کنڈِشنٕز، شروٗط۔ ابو بکر صدیق صٲبن کوٚر رجوع، ووٚنُن، ٹھیٖک چھُ، نانہِ ہسا چھُ کٔژِم حصہٕ؟ گوٚو ابو بکر صدیق صٲبس نِش اوس نہٕ یہِ حدیث ووتمُت، وۄنۍ کُس وَنہِ تَمہِ پَتہٕ کہِ مےٚ نِش ہسا چھُ سورُے؟ گوٚو اس لیے غرض چھُ أکِس اِنسانَس چھُ علم حٲصِل کَرُن۔ تۄہہِ چھُ پَتہ کُنہِ ساتہٕ کیٛاہ گژھان چھُ، مطلب مےٚ زَن آسہِ کانٛہہ درس دیُتمُت، وۄنۍ زَن وَنَن مےٚ بیٚیہِ جایہِ دِسا، تِم وَنَن مےٚ یِہوٚے ٹاپِک تھاو۔ بہٕ وَنہٕ وۄنۍ یہِ چھُ مےٚ پَرُس یہِ دیُتمُت، وۄنۍ کَتھ چھِ نٔو تیٲری کَرٕنۍ؟ نہ، توتہِ گژھِ نٔو تیٲری، اَمہِ سۭتۍ چھُ پانَس فٲیدٕ مِلان۔ کیٛازِ یَتھ ؤریَس منٛز آسان نا نوٚو نوٚو رِسٔرٕچ گوٚمُت، نٔوۍ نٔوۍ چیٖز، یُس حدیث پَتھ کُن مثال کے طور پر کٲنٛسہِ آسہِ ووٚنمُت یہِ چھُ ضعیف، تَتھ آسہِ بیٛاکھ کانٛہہ کِتاب آمٕژ، یَتھ منٛز بیٛاکھ کانٛہہ سند آسہِ مِلیمٕژ، وَننہٕ آسہِ آمُت کہِ یَتھ چھُ تقویت لَبان۔ بیٚیہِ چھُ پانَس اَمہِ سۭتۍ فٲیدٕ۔ چھُنہ، بیٚیہِ چھُ پانَس، مثال کے طور پر مےٚ یُتھُے یہِ درس اوس آز دیُن، مےٚ کٔر تیٲری۔ ٹھیٖک چھا؟ مےٚ کٔر تیٲری اَتھ خٲطرٕ۔ تہٕ یُس مےٚ یِم ؤنۍ نا ییٚتٮ۪ن فوائد، اَکھ چھِ یِم ابن القیم صٲبَن ذِکِر کٔرمٕتۍ رحمہ اللہ مفتاح دار السعادس منٛز۔ بیٚیہِ چھُ اَکھ شیخ حظ، أمِس چھُ ناو شیخ ندا ابو احمد۔ کیٛاہ چھُ ناو؟ ندا ابو احمد۔ تٔمۍ تہِ چھِ لیٖچھمٕژ فضل العلمس پٮ۪ٹھ اَکھ کِتاب۔ سۄ چھِ لگ بگ مےٚ باسان پیج 60 کھنٛڈ آسان تِم۔ تہٕ سۄے کٔر مےٚ تَمہِ منٛز، کٔر مےٚ کنڈنس اور کینٛہہ چیٖز تُلۍ مےٚ کَمہِ منٛز؟ تَمی منٛز۔ شیخ ندا ابو احمد سٕنٛز، اور بیٚیہِ ابن القیم صٲبُن ووٚن نا مےٚ ابتداہس منٛز، اعلام الموقعین اور باقٕے کینٛہہ چیٖز، تِم وٕچھ باقیو الگ کِتابو منٛز۔ لیکن تیٲری چھَنہ کَرٕنۍ، نَتہٕ آسہِ مےٚ علمٕچ فضیلت کیٛاہ چھِ؟ بہٕ ہٮ۪کہٕ زبٲنی تہِ ؤنِتھ، علمس چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ فضیلت۔ ابن القیم صٲبن ہسا ووٚن یِتھ پٲٹھۍ۔ لیکن اکھ اِنسان چھُ کیٛاہ، ییٚلہِ تیٲری کرِ، اَمہِ سۭتۍ چھُ گۄڈٕ کٔمِس مِلان فٲیدٕ؟ پانس۔ اور بیٚیہِ لگان یِم بکار تہِ۔ مثال کے طور پر کہِ ہُہ آصف ہے، یہِ اوس مےٚ وَنان، مےٚ کر گۄڈٕنیتھٕے سینڈ، یہِ تھاوِ ہا پتہٕ نظر أتھۍ پٮ۪ٹھ سبقس۔ چھُنہ مطلب، یہِ تھاوِ ہا نظر یِم پوینٹ اَتھ پٮ۪ٹھ لیکھِتھ چھِ۔ یا کانٛہہ چھُ، مےٚ چھُ کانٛہہ کران فون، وَنان چھُ، بہٕ چھُس نا خۄطبہٕ دِوان، مےٚ چھُ اکھ لٔڑکہٕ، سُہ اوس مےٚ نِش پَران، سُہ اوس وَنان، تۄہہِ کیٛاہ اوسوٕ آز ٹاپِک جُمعہ دۄہ؟ بہٕ چھُس وَنان، مےٚ اوس یِتھ پٲٹھۍ ٹاپِک، سُہ چھُ وَنان، نوٹ کٔرِو یوٗرۍ سینڈ۔ چھُس بہٕ تٔمِس نوٹ تہِ پَنُن سینڈ کران، پَتہٕ ہُہ آڈیو تہِ۔ کُنہِ ساتہٕ چھُس آڈیو یوت سینڈ کران، بہٕ چھُس وَنان، ژٕ بَناو گۄڈٕ پَنٕنۍ نوٹٕس، ییٚلہِ ژٕ بَناوَکھ نا پَنٕنۍ نوٹٕس اَصٕل پٲٹھۍ، پَتہٕ کَرَے بہٕ سینڈ، نَتہٕ بَناوَکھ ژٕ ڈِس، ژٕ بَرَکھ پَتہٕ کَمہِ پٮ۪ٹھ؟ میٛانوٕے نوٹو پٮ۪ٹھ، پَتہٕ وَتھی نہٕ تَتہِ۔ پَتہٕ گژھِ تٔمِس ہُم سٕنٛز بٲژ، تۄہہِ چھُنا بوٗزمُت سُہ؟ یہِ اوس وَنان عربُک اوس، سُہ اوس پاکِستانُک اَکھ طالبہِ علم، سُہ اوس عربَس منٛز پَران۔ ووٚنُن بہٕ یُتھُے خۄطبہٕ بوزنہِ گوس نا مسجد منٛز، لوکَل أکِس مسجد منٛز حظ، ووٚن تَتہِ اوس خطیٖب تہٕ یہِ چھُ خۄطبہٕ دِوان، "ان الحمد للہ نحمدہ ونستعینہ"، سورُے خۄطبہٕ، وۄنۍ چھُ یہِ عربی پٲٹھۍ وَنان اَتہِ۔ وَنان أمۍ ووٚن أتھۍ منٛز، "ڈبل کلک کٔرِو سا۔" کٔرِو ووٚن، عربی پٲٹھۍ حظ ووٚن، "انقر نقرتین، ڈبل کلک کٔرِو۔" بہٕ چھُس وَنان، أمۍ کیٛاہ ووٚن یہِ ڈبل کلک کٔرِو؟ تۄہہِ چھِ پَتہ تٔمِس کیٛاہ اوس گوٚمُت؟ تٔمِس اوسمُت گوٚمُت، تٔمۍ اوسمُت تُلمُت کٔمۍ تام ویب سایٹہِ پٮ۪ٹھ کیٛاہ کٔرِتھ؟ کاپی کٔرِتھ تہٕ کوٚرُن نا پیسٹ، تَتھ اوسمُت سُہ ڈبل کلک تہِ تٔتھی آمُت۔ تٔمۍ نیوٗ کیٛاہ پٔرِتھ؟ سُہ تہِ، تٔمۍ ووٚن ہُمَن کَرُن کیٛاہ؟ ڈبل کلک کٔرِو سا اَتٮ۪ن۔ چھُنہ؟ اور ییٚتہِ تہِ چھُنہ گژھان، یہِ اوس مےٚ وَنان اَکھ دوس پَنُن، سُہ چھُ أکِس علاقَس منٛز بَسان، ژوڈرِس منٛز مٲنۍتو۔ تِمَن اوس برونٛٹھ گوٚمُت اَکھ خطیٖب تور۔ تٔمۍ ٲس بیٚیِس نِش کٔرمٕژ تیٲری، مطلب، مےٚ آسہِ ہا بوٗزمُت آخریٖنی صٲبُن یا کٲنٛسہِ ہُنٛد واز بوٗز نا تٔمۍ، تٔمۍ اوس پوٚرمُت سُہ اننت ناگَس منٛز۔ وۄنۍ چھُنہ سُہ ہور گوٚمُت خطبہٕ دِنہِ، تٔمۍ ووٚن تِمَن، "اننت ناگ کیو لوٗکھ ہو۔" کَتہِ ووٚنُن؟ تٔمِس گوٚمُت یہِ چینج اَتھ کَرُن کیٛاہ؟ یہِ اوس وَنان مُبشِر صٲب، ووٚن اَکہِ دۄہ یُتھُے اَکھ خطیٖب گوٚو نا خطبہٕ دِنہِ، تٔمِس اوس نا کاپی کٔرمٕژ، سُہ اوسمُت حجَس گوٚمُت۔ کیٛاہ اوسُس گوٚمُت؟ ہُہ گوٚو نا ہور، ووٚنُکھ، "اوترٕ ییٚلہِ بہٕ حجَس اوسُس۔" ٹھیٖک چھا؟ ہُم چھِ وَنان، "ہے، پٔتمہِ جُمعہ تہِ ییٚتہِ اوس، یہِ کَر اوس حجَس؟" تٔمۍ کیٛاہ اوسمُت کوٚرمُت؟ تٔمۍ اوسمُت، گوٚو کاپی کَرنَس تہِ کیٛاہ گژھِ آسٕنۍ؟ عقل تہِ گژھِ نا أمِس آسٕنۍ۔ أمِس نَتہٕ وَنی خبر کیٛاہ کیٛاہ۔ گوٚو اس لیے غرض چھُ کہِ یعنی، یہِ اوسُس بہٕ وَنان تۄہہِ، أکِس اِنسانَس کیٛاہ چھُ، مَرنہٕ کِس دَمَس تام چھُ أکِس اِنسانَس ہیٚچھُن۔ آو سمجھ؟ اکھ انسان کوٗتاہ چھُ، مطلب، کینٛہہ چیٖز یُس اکھ انسان 10 ؤری برونٛٹھ أمۍ ووٚنمُت آسہِ نا، پتہٕ چھُ یہِ 10 ؤری گٔژھِتھ پانسٕے رد کران، وَنان چھُ، مےٚ ہسا وَنیو فلٲنۍ وِزِ یِتھ پٲٹھۍ چیٖز، یہِ نسا چھُنہٕ صحیح، یہِ چھُنہٕ صحیح۔ اور واریاہو چھُ رد، یعنی واریاہو چھُ رجوع کوٚرمُت واریاہو چیٖزو نِش سانیو اسلافو منٛز 20 ؤری گٔژھِتھ، 25 ؤری گٔژھِتھ۔ أسۍ ہسا چھِ آز تام یہِ راے تھاوان، یہِ نسا چھُنہٕ وۄنۍ صحیح، اَسہِ ہسا ووت حدیث۔ مثال، امام مالک رحمۃ اللہ علیہ، سُہ اوس وَنان کہِ کھۄرچن اونٛگجن ہٕنٛدِس خلالس متعلق۔ سُہ اوس وَنان، اَتھ متعلق چھُنہٕ کانٛہہ حدیث آمُت۔ پتہٕ ییٚلہِ تٔمِس آو اکھ شاگرد، دوٚپنَس، مےٚ حظ چھُ حدیث اَتھ متعلق بوٗزمُت۔ پتہٕ ییٚلہِ امام مالک صٲبن بوٗز نا سُہ حدیث، تٔمۍ کوٚر رجوع، ووٚنُن، بہٕ اوسُس تۄہہِ آسان یِتھ پٲٹھۍ فتوا دِوان، وۄنۍ ہسا چھُ یِتھ پٲٹھۍ، حدیث ہسا چھُ یِتھ پٲٹھۍ۔ امام مالک رحمۃ اللہ علیہ۔ گوٚو تہِ غرض چھُ کہِ أکِس اِنسانَس چھُ علم روزُن حٲصِل کران۔ گوٚو یِم چھِ فضیلت۔ کیٛاہ کیٛاہ کوٚر اَسہِ ذِکِر؟ اَسہِ کوٚر ذِکِر کہِ یعنی علم کَتھ چھِ أسۍ وَنان؟ علم شرعی۔ علم چھُ علم شرعی، اور تَتھ مُتعلِق وٕچھ اَسہِ کہِ ابن القیم صٲب کیٛاہ وَنان چھُ، شیخ الاسلام ابن تیمیہ صٲب کیٛاہ وَنان چھُ اور باقٕے۔ اور دوٚیِم وٕچھ اَسہِ کہِ علمٕچ فضیلت کیٛاہ چھِ، قرآنَس منٛز کیٛاہ کٔر رۄبَن علمٕچ فضیلت ذِکِر، اور احادیث مُبارکَن منٛز کیٛاہ کٔر، یعنی مُختصر مُختصر چیٖز کہِ رسول اللہ علیہ الصلوۃ والسلامو کیٛاہ کوٚر ذِکِر، اور بیٚیہِ سلفو سانیو کیٛاہ چھُ اَتھ علمَس مُتعلِق ووٚنمُت مُختصر۔ نَتہٕ چھُ اَتھ مُتعلِق واریاہ طویٖل۔ مفتاح دار السعادہ چھِ ییٚتہِ تہِ، گوٚو تُہۍ ہیٚکِو سۄ پٔرِتھ۔ تَمہِ خٲطرٕ چھُ مگر عربی ہیٚچھُن، چھُنہ؟ اس لیے چھُ علم حٲصِل کَرُن۔ یِم مسجد ہِنٛدۍ انتظامیہ آسَن، یِمَن کیٛاہ چھُ کَرُن؟ یعنی مسجد چھِنہ بَناوٕنۍ فعال، یعنی مسجد منٛز چھِ نٮ۪ماز پَرٕنۍ، لیکن مسجد منٛز چھِ درس و تدریس تہِ، درس و تدریس قیام گژھِ گژھُن۔ تھٔدۍ تھٔدۍ چیٖز چھِنہٕ پَرٕنۍ کینٛہہ، بلکہِ اربعین نووی، 42 حدیث پَرو تَمیُک، پَتہٕ پَرو عمدۃ الاحکام، پَتہٕ پَرو بلوغ المرام، پَتہٕ پَرو باقٕے باقٕے چیٖز، چھِنہ؟ یِتھَے پٲٹھۍ پَرو یُس ٲخری پارٕ چھِنہ آسان، 30ہِم پارٕ، تَمہِ کٮ۪ن یِمَن سوٗرَن ہُنٛد ترجمہٕ پَرو۔ لیکن پننُے تفسیٖر ما کرِ، یَتھ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ بِگ بینگ تھیوری اور فلٲنۍ فلٲنۍ تھیوری، تِم چھُنہٕ وَنُن، بلکہِ وَنُن چھُ سیوٚد، اَمیُک ترجمہٕ چھُ یِتھ پٲٹھۍ، یُتھ اکھ اِنسان ٲخرتس خٲطرٕ تیٲری کرِ۔ اور تۄہہِ چھو باقین ذِمہٕ دٲری، تۄہہِ چھُ بِہُن، چاہے کانٛہہ تہِ آسہِ برونٛٹھ کنہِ کھڑا گٔژھِتھ، چاہے اَسہِ شیخ عبداللطیف الکندی حفظہ اللہ ییٖتن، یا چاہے لۄکُٹ پننہِ محلُک یُس تھوڑا سنڈے کلاسن گژھان آسہِ، سُہ ؤنۍتن یہِ تٔمِس مضبوٗطی سان پتہ آسہِ، پنُن امام ٲسۍتن، کانٛہہ ٲسۍتن، تٔمۍ سُنٛد تہِ بوزو۔ کیٛازِ أسۍ چھِنہٕ أمۍ سُنٛد بوزان کینٛہہ، أسۍ چھِ بوزان اَمہِ موٗجوٗب أمۍ سُنٛد، کیٛازِ یہِ چھُ وَنان، قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یہِ چھِ سٲنۍ ذِمہٕ دٲری اور أتھۍ منٛز چھِ سٲنۍ کامیٲبی۔ أتھۍ منٛز چھِ کامیٲبی، چھِنہ؟ أسۍ کَرو علم حٲصِل، سون ایٖمان گژھِ مضبوٗط، تیٚلے گژھو أسۍ کامیاب، تیٚلے گژھِ اَسہِ جنت حٲصِل۔ اور جنتس منٛز چھِ عٲشی عٲش، چھِنہ؟ جنتس منٛز تۄہہِ یہِ خۄش گژھیو، تہِ مِلہِ۔ جنتی ییٚمیُک تہِ تمنا کرن، تِمن کیٛاہ مِلن؟ تِم سٲری چیٖز، دُنیٲوی چیٖز تہِ۔ اگر کانٛہہ جنتی وَنہِ کینٛہہ، مےٚ گوٚژھ آسُن کینٛہہ گٲڑۍ تہِ، مےٚ گوٚژھ آسُن ٹرک، مثال جنتی وَنہِ، بہٕ چلاوٕ ہا ٹرک، مثال کے طور پر، رۄب چھُنہ قدرت تھاوان، سُہ دِ تٔمِس ٹرک۔ اتھ منٛز چھُنہ حدیث تہِ، جنتی اکھ وَنہِ، رۄبا، بہٕ کرٕ ہا زمیٖندٲری۔ یہِ چھُ حدیث، صحیح بخاریس منٛز روایت۔ جنتی کیٛاہ وَنہِ؟ بہٕ کرٕ زمیٖندٲری۔ رۄب فرمایہِ، ژےٚ سٲری چیٖز چھِ ایویلیبل، ژےٚ کیٛاہ زمیٖندٲری کرُن؟ وَنہِ، مےٚ گوٚو شوق۔ یہِ چھُ صحیح حدیث۔ ووٚن، مےٚ گوٚو شوق۔ رۄب فرمایس، ٹھیٖک چھُ۔ سُہ وَوِ کیٛاہ؟ بیٲلۍ پھوٚل ترٛاوِ نا سُہ زٔمیٖنَس منٛز، سُہ کھسہِ أتھۍ سۭتۍ، بیٲلۍ پھوٚل کھسہِ، تَتھ نیرِ دانہِ وانہِ سورُے تہٕ پَتہٕ لونہِ وونہِ سُہ سورُے گژھِ سُہ تیار۔ گوٚو اس لیے اَتہِ توٚر فِکرِ کہِ جنتی آسَن دُنیٲوی چیٖزَن ہُنٛد تہِ تمنا کران۔ اس لیے تہٕ جنتَس منٛز چھِ پَتہٕ عٲش، لیکن تور چھُ گۄڈٕ تہٕ تور چھُ واتُن، جنتُک دروازٕ گژھِ اَسہِ کھُلاوُن محمد رسول اللہ صلی اللہ علیہ وسلم، اور پَتہٕ چھِ جنتَس منٛز یُس دٲخل گوٚو، فقد فاز، سُہ گوٚو کامیاب۔ اللہ تعالیٰ کٔرِنۍ اَسہِ جنت الفردوس عطا، اور اللہ تعالیٰ دِیِن اَسہِ علم نافع حٲصِل کرنُک توفیق، اور تَتھ علمَس پٮ۪ٹھ دِیِن عمل کرنُک توفیق، اور بیٚیہِ دِیِن اَسہِ سُہ علم پَتہٕ باقیَن تام واتناونُک توفیق۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پانہٕ ؤنۍ ماے محبت عطا، اللہ تعالیٰ کٔرِنۍ اَسہِ جنت الفردوس عطا، اور جہنم نِش دِیِن اللہ تعالیٰ نجات، اور نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِنۍ اَسہِ نصیٖب۔ کیٛازِ نبی صلی اللہ علیہ وسلم ییٖتِس کالس نہٕ شفاعت کرن نا، مطلب ٲخرتس منٛز اَسہِ، تیٖتِس کالس ما نہ گژھِ حسابٕے شروٗع، نہ ہٮ۪کن جنتی جنتسٕے منٛز أژِتھ، ییٖتِس کالس نہٕ گۄڈٕ دستک دِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تِہنٛز شفاعت نصیٖب، اور یہِ چھُ اَسہِ پتہ کہِ تِہنٛز شفاعت مِلہِ تِمنٕے یِم توحیٖد وٲلۍ آسن، یِمن نہٕ شرک آسہِ کوٚرمُت۔ اس لیے اللہ تعالیٰ بنٲیِن اَسہِ تَتھ شفاعتس لایق اور تِہنٛز شفاعت کٔرِنۍ نصیٖب۔ اللہ تعالیٰ ہس منٛگو دُعا، رۄبا، ییٚمِس تہِ کٲنٛسہِ نیک حاجت چھُ یَتھ مسجد منٛز، یَتھ گامَس منٛز، تِم سٲری کر پوٗرٕ۔ رۄبا، یِم پتھ کُن گُزریمٕتۍ چھِ، مغفرت کرُکھ عطا۔ اے اللہ، جنت الفردوس کرُکھ عطا۔ اے اللہ، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کرُکھ نصیٖب۔ رۄبا، اَسہِ تہِ کٔرۍ زِ تِہنٛز شفاعت نصیٖب۔ رۄبا، یِم بیمار چھِ، شفایہِ کامل کرُکھ عطا۔ اے اللہ، شفایہِ عاجل کرُکھ عطا۔ رۄبا، شفایہِ عاجل کرُکھ عطا۔ رۄبا، یِم یَتھ مسجد منٛز تہِ بیمار چھِ، رۄبا، شفا کرُکھ عطا۔ رۄبا، اَسہِ سارنٕے کر عافیت عطا۔ اے اللہ، اَسہِ سارنٕے کر عافیت عطا۔ رۄبا، سانٮ۪ن اولادن تہِ کر حفاظت عطا۔ رۄبا، یِمن تہِ کر ہدایت عطا۔ رۄبا، یِم بے اولاد چھِ، اولاد صالح کرُکھ عطا۔ اے اللہ، اولاد صالح کرُکھ عطا۔ اے اللہ، اولاد صالح کرُکھ عطا۔ اے اللہ، اولاد صالح کرُکھ عطا۔ رۄبا، مُسلمانن کر پنُن مدد عطا۔ رۄبا، پنٕنۍ نصرت کرُکھ عطا۔ رۄبا، اَسہِ تہِ کر پنُن مدد تہٕ نصرت عطا۔ رۄبا، اَسہِ دِ قرآن و سُنتُک علم حٲصِل کرنُک توفیق۔ رۄبا، اَسہِ دِ علم حٲصِل کرنس منٛز محنت کرنُک توفیق۔ رۄبا، تمام سُستیو اور کٲہلیو نِش دِ نجات۔ رۄبا، شیطٲنی وساوسو نِش دِ نجات۔ رۄبا، سانٮ۪ن گۄنہن کر مغفرت عطا۔ رۄبا، سانٮ۪ن گۄنہن کر مغفرت عطا۔ اے اللہ، سانٮ۪ن گۄنہن کر مغفرت عطا۔ رۄبا، اَسہِ کر مغفرت عطا۔ رۄبا، اَسہِ کر ہدایت عطا۔ رۄبا، اَسہِ دِ ماے محبت سان روزنُک توفیق۔ رۄبا، اتحاد و اتفاق کر عطا۔ رۄبا، قرآن و سُنتُک بہار کر عطا۔ رۄبا، آخرتس منٛز کٔرۍ زِ اَسہِ جنت الفردوس عطا۔ نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرۍ زِ نصیٖب۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم۔ بہٕ چھُس تُہُنٛد شُکُر گُزار، انتظامیہ یۄس چھِ ییٚتہِ، اللہ تعالیٰ دِیِن یِمن تہِ جزایہِ خیر۔ اور بیٚیہِ یِم باقٕے تہِ آمٕتۍ چھِ یور، تُہۍ ٲسِو تھٔکۍمٕتۍ، تۭر ما ٲس؟ تہٕ بہرحال اللہ تعالیٰ دِیِن اَتھ تھکنس تہِ تۄہہِ، اللہ تعالیٰ اجرِ عظیٖم کٔرِنو سارنٕے عطا، تہٕ اَسہِ تہِ کٔرِن اجرِ عظیٖم عطا۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.